منٛز روزان۔ نہ حظ، أسۍ ٲسۍ یژھان یتھ مسلس گژھِ وضاحت گژھٕنۍ۔ اتہِ گٔے بدلِس مسلس وضاحت۔ کیٛاہ اسہِ چھا حق پرٛژھنس؟ تۄہہِ تہِ چھُو حق پرٛژھنس۔ تۄہہِ تہِ چھُو۔ ڈاکٹر آو، تٔمۍ کوٚر أکِس بٮ۪مارِ علاج۔ پتہٕ لٔج پَے، دَپان، یَتھ گامَس منٛز ہسا چھِ یِم یِم بٮ۪مارِ تہِ۔ اَمیُک مطلب گوٚو نہٕ کہِ ڈاکٹرن کوٚر ہُمہِ بٮ۪مارِ ہُنٛد تذکر، باقٕے بٮ۪مارِ ہیٚکن نہٕ برونٛٹھ کُن یِتھ۔ اگر أکِس بٮ۪مارِ آو علاج کرنہٕ، یِم ہُم نَو بٮ۪مارِ چھِ، تِمن چھِ اجازت، تُہۍ یِیِو برونٛٹھ کُن۔ ییٚلہِ ہُمن علاج گژھِ، تَمہِ پتہٕ ؤنِو تُہۍ پنُن تکلیف، اَسہِ حظ چھُ یہِ تکلیف، سٲنِس دٲدِس تہِ کٔرِو۔ عالم کرِ پنٕنۍ کتھ، تٔمِس کیٛاہ آسہِ عرض کرُن؟ عوامس چھُ حق بنان، ییٚمہِ ساتہٕ وقت مکمل گژھِ، نہ حظ مفتی صٲب، اگر دُبارٕ مُلاقات گژھِ نہ گژھِ، حالات کوٚت کیٛاہ واتن، اَسہِ حظ اوس یہِ مسلہٕ، اتھ مسلس کٔرِو رہنمٲیی۔ یہِ چھُ عوامُک حق، عوامس ہٮ۪کو نہٕ یہِ حق ختم کٔرِتھ، مگر حق گژھِ انسان ژھانڈُن تِتھ کٲٹھۍ کہِ ییٚمہِ سۭتۍ حق ہضم گژھِ۔ اگر انسانن تِتھ کٲٹھۍ ژھونڈ کہِ انسان پیوٚو ہسپتال والُن، تیُتھ حق پزِ نہٕ ژھانڈُن انسانس۔ حق پزِ صحیح طریٖقس منٛز ژھانڈُن، تیٚلہِ دِیہِ انسانس یہِ دیٖن بوزُن فٲیدٕ۔ اگر انسانن حق بوزنس منٛز کانٛہہ شرارت کٔر، یہِ مسلہٕ بنہِ انسان سٕنٛدِ خٲطرٕ پتہٕ باعثِ وبال تہٕ باعثِ نۄقصان۔ یوٚتامَتھ چھا میٲنۍ کتھ ٹھیٖک؟ ترٛیٚیِم کتھ، مسجدِ حرام پتہٕ چھُ أنٛدرٕ اکھ حصہٕ یتھ أسۍ ونان چھِ خانہ کعبہ۔ گوٚمُت چھا کانٛہہ زیارتس؟ اللہ پاک یژھِو سارنٕے۔ آمین۔ تۄہہِ کوٚروٕ کموے، مےٚ باسان تۄہہِ چھُو نہٕ چندس پونٛسہٕ۔ اللہ پاک یژھنو تۄہہِ تہِ اور اللہ پاک یژھِن مےٚ تہِ۔ پونٛسس پٮ۪ٹھ مہ تھٲیِو نظر کینٛہہ، سُہ چھُ پتہٕ کُنہِ ساتہٕ تہِ برونٛٹھ کُن یِوان۔ خانہ کعبس چھِ پانٛژھ وتہٕ۔ کٔژ؟ آسٲنی منٛز چھِ ژور وتہٕ تہٕ مگر چھِ حقیٖقتس منٛز پانٛژھ وتہٕ، بلکہِ شےٚ تہِ مَنیمَس۔ اکھ وتھ چھِ مدینہ پاک کٮ۪ن خٲطرٕ، تتھ چھِ ونان ذوالحلیفہ۔ کیٛاہ چھِ ونان؟ لفظ ؤنۍزیو۔ بیٛاکھ اکھ وتھ چھِ، تتھ چھِ ونان یلملم۔ کیٛاہ چھِس ونان؟ بیٛاکھ وتھ چھِ، تتھ چھُ ناو ذات العرق۔ بیٛاکھ وتھ چھِ، تتھ چھُ ناو قرن المنازل۔ بیٛاکھ وتھ چھِ، تتھ چھُ ناو جحفہ۔ بیٛاکھ وتھ چھِ، تتھ چھُ ناو جعرانہ۔ یِم گٔے شےٚ وتہٕ۔ کٔژ وتہٕ گٔے؟ شےٚ وتہٕ۔ اس لیے کہ خانہ کعبہ چھُ پوٗرٕ کائنات کِس سینٹرس منٛز یِوان۔ اتھ چھُ مشرق، مغرب، شمال تہٕ جنوب۔ اتھ چھُ ژورن علاقن سۭتۍ تعلق۔ اگر سعودیہ گورنمنٹ کُنہِ دۄہ یہِ قانوٗن بنایہِ، أسۍ حظ کرو خانہ کعبہ چہِ ترٛےٚ وتہٕ بنٛد، أسۍ تھاوو اکے وتھ، مےٚ ؤنِو، سعودیس منٛز کۭژاہ پریشٲنی گژھِ کھڑا؟ گژھِ کِنہٕ نہٕ؟ تۄہہِ چھُوا یقیٖن اتھ کتھِ پٮ۪ٹھ؟ یِم ژور وتہٕ چھِ، یہِ چھا لُکن خٲطرٕ تنگی کِنہٕ لُکن خٲطرٕ چھِ یہِ آسٲنی؟ زورٕ پہم۔ یہِ چھِ لُکن خٲطرٕ آسٲنی۔ اتھ آسٲنی کیٛاہ چھُ مقصد؟ لُکھ کرن عافیت سان اور اطمینان سان تہٕ سکوٗن سان کرن یِم پننِس پروردگارس عبادت تہٕ بندگی۔ مقصد چھُ یہِ چیٖز۔ اگر بھیٖڑ روٗزِ، بھیٖڑِ منٛز کیٛاہ چھُ مقصد؟ ہُہ دی ہُمِس دَکہٕ، یہِ دی ییٚمِس دَکہٕ۔ عبادت گژھِ نہٕ کینٛہہ، البتہ کھلبلی گژھِ۔ اسلام چھُ ناو عبادتس، اسلام چھُنہٕ کھلبلی ناو۔ اگر انسانس یہِ کٲم کرنس منٛز خلوص آسہِ، اللہ تعالیٰ رٲضۍ کرُن، یِہنٛز عمل دوٗرٕ وٕچھتھٕے چھُ دِلس سکوٗن گژھان۔ ییٚمِس عمل کرنس مقصد آسہِ بیٛاکھ پریشان کرُن، یہِ کٔرِنۍ یہِ خانہ کعبہ کِس ماحولس منٛز یہِ عبادت، یِہنٛزِ عبادتس چھُنہٕ ذرٕ برابر تہِ کانٛہہ وقار۔ کیٛازِکہِ رسول رحمت علیہ الصلوۃ والسلام فرمو، "لا یؤمن احدکم حتی یکون ہواہ تبعا لما جئت به۔" سُہ انسان ہیٚکہِ نہٕ بالکل تہِ مومن ٲسِتھ یُس نہٕ پنٕنۍ جذبات میٲنِس دیٖنس تابع کرِ، یُس نہٕ پنٕنۍ جذبات، لفظ تھٲیِو دھیان تٔتھی کُن، یُس مومن نہٕ پنٕنۍ دِلی جذبات کتھ تابع کرِ۔ مثال کے طور پر دِلی جذبات کتھ چھِ ناو؟ نوجوانن بوٗز کہِ زٕ رکٲژ نماز پرنس چھُ یوٗتاہ ثواب کہِ کائنات، ستھ زمین تہٕ ستھ آسمان اگر جمع کرہوکھ، اگر اتھ اندر نعمتہٕ کرو جمع، یِمن نعمتن کۭژاہ عظمت چھِ، سۄے عظمت چھِ زٕ رکٲژ پرنس۔ بنیو قانون، دۄن رکٲژ پرنس چھُ خبر کوٗتاہ ثواب۔ وۄنۍ ووٚتھ نوجوان زوال ٹایمس لیفہِ نٮ۪بر درٛاو، أمۍ کوٚر اَمے ساتہٕ وضوٗ کوٚرُن، اللہ اکبر۔ مےٚ ؤنِو، أمِس میلیا ثواب؟ کیٛاہ چھُو تۄہہِ خیال؟ زٕ رکٲژ تہٕ پجہِ أمۍ، زٕ رکٲژ تہٕ پجہِ أمۍ۔ أمۍ یِمن دۄن رکٲژن میلہِ نہٕ أمِس 10 پونٛسن ہُنٛد تہِ ثواب، زٕ رکٲژ پجہِ أمۍ، مگر أمۍ کٔر یہِ پننِس نفسس اتباع، أمۍ کٔر نہٕ نبی سٕنٛدِس دیٖنس اتباع۔ نبی سُنٛد دیٖن چھُ یہِ کہِ مکروہ اوقاتن اندر چھنہٕ کانٛہہ نماز پرٕنۍ جٲیز۔ نماز تہٕ پٔر أمۍ، مگر مکروہ وقت روٗدُس سۭتۍ، عبادت تہٕ کٔر أمۍ، مگر ٹھیٖک وقت روٗدُس نہٕ سۭتۍ۔ أمۍ پجہِ یِم زٕ رکٲژ، أمۍ دیُت پننِس نفسس سکوٗن، مگر رۄب سٕنٛدِس دیٖنس میلیو نہٕ سکوٗن۔ نتیٖجہٕ کیٛاہ چھُ؟ أمِس میلے کینٛہہ؟ کِہیٖنۍ میلٮ۪س نہٕ۔ یہِ کتھ کمہِ موٗجوٗب چھُس بہٕ عرض کران؟ اسہِ چھُ مسجد پاکس اندر امت مسلمُک لۄکُٹ طبقہٕ جُڑان، بوٚڑ طبقہٕ چھُ کُکُن؟ مسجد نٮ۪بر۔ بوٚڑ طبقہٕ چھُ مسجد نٮ۪بر۔ اسہِ چھُ فکر مند گژھُن ییٚمہِ خٲطرٕ کہِ یِم نیٚبرِم کر ژانہوکھ أسۍ کوٚت۔ مگر اسہِ چھُ معاملہٕ الگ گژھان، أسۍ چھِ أنٛدرِم پانہٕ ؤنۍ ٹکران، أسۍ چھِ أنٛدرِم پانہٕ ؤنۍ۔ حالانکہ معاملہٕ اوس نہٕ تیُتھ کینٛہہ کہِ اسہِ پزِ ہا اتھ پٮ۪ٹھ اختلاف کرُن۔ اختلاف اوس اسہِ یتھ چیٖزس پٮ۪ٹھ کرُن، یہِ نیٚبرِم طبقہٕ کیٛازِ چھُنہٕ اندر اژان۔ یی ٲسا کوٗشش کرٕنۍ۔ ارے بھائی، قوم چھُ ووتمُت شرابس پٮ۪ٹھ، أسۍ چھِ مسجد پاکس منٛز پانہٕ ؤنۍ اختلاف کران۔ ژٕ تہِ آوُکھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، ہُہ تہِ آو رضا خٲطرٕ۔ تُہۍ ہیٚکِو نہٕ پانہٕ ؤنۍ لڑٲے کٔرِتھ۔ تۄہہِ اگر لڑُن چھُو، تۄہہِ چھُو شرابس خلاف لڑُن۔ مےٚ اوس وُنۍ سرینگرٕ پٮ۪ٹھ اکھ نوجوان فون کران، بڑا حسرت سان اوس ونان۔ تٔمۍ ووٚن اکہِ جگہُک ناو ووٚنُن اور چشمہٕ دیٖد واقعہ چھُ سُہ پنُن بیان کران۔ دوٚپُن، 8 وُہٕرۍ بچہِ وُچھ مےٚ یہِ ہسا باتھ روٗم منٛز نٮ۪بر نیران۔ اور مےٚ وُچھ تِمن تِژھ صورتِ حال، اللہ تعالیٰ کٔرِن حفاظت، بدکٲری کران کران وُچھ اَسہِ تِم کتہِ نٮ۪بر نیران۔ 8 وُہٕرۍ بچہِ، 8 وُہٕرۍ بچہِ۔ تِہنٛدِ ایٖمانٕچ کُس کرِ فکر؟ لڑنا تو ہمیں ان چیزوں کے لیے چاہیے تھا۔ أسۍ چھِ یتھ چیٖزس پٮ۪ٹھ اختلاف کران، اسہِ چھا بُتھ یِتھ کٲٹھۍ تھاوُن کِنہٕ؟ ارے بے، ییٚلہِ خانہ کعبس یٔژ وتہٕ پروردگارن تھایہِ لُکن ہٕنٛز آسٲنی خٲطرٕ، وضو کرنسے طریٖقہٕ الگ الگ تھاونہٕ لُکن ہٕنٛدِ آسٲنی خٲطرٕ، سمجھ چھا یِوان؟ عبادت کرنسے طریٖقہٕ الگ الگ تھاونہٕ لُکن ہٕنٛدِ آسٲنی خٲطرٕ۔ تُہۍ کٔرِو آسٲنی سان عبادت، مگر کٔرِو عبادت۔ یہِ آسٲنی چھِ تُہنٛدِ خٲطرٕ۔ یِم قوانیٖن چھِ تُہنٛدِ خٲطرٕ کہِ تُہُنٛد ڈیکہٕ گژھِ کٔمِس برونٛٹھ کنہِ لٮ۪مُن۔ تتھ چھُ یتھ پٮ۪ٹھ جنگ گژھان کہِ یہِ چھُ یِتھ کٲٹھۍ کران تہٕ ہُہ چھُ۔ نیٚبرِم چھُ تماشہٕ وٕچھان، سُہ چھُنہٕ مسجد پاکس اژنٕے۔ لہذا بہٕ کرو عرض، اسہِ پزِ دیٖن رٹُن تتھ طریٖقس اندر یتھ پٮ۪ٹھ نہٕ ناراض گژھن رسول رحمت علیہ الصلوۃ۔ عجیب و غریب ماحول چھُ بنیومُت۔ عظمت وٲلۍ پیغمبر علیہ الصلوۃ والسلام فرمو، قیامتٕکۍ دۄہ یُس گۄڈٕنیُک سوال گژھِ اعمالن متعلق، عباداتن متعلق أکِس انسانس، سُہ گژھِ نمازِ متعلق۔ کڑو پننہِ بستی ہُنٛد، أسۍ کڑو رِزلٹ، کڑو، أسۍ وٕچھو مردم شُمٲری کۭژاہ چھِ ییٚتہِ بالغن ہٕنٛز، پتہٕ وٕچھو مسجد پاکس کٔژ چھِ جُڑان۔ الحمدللہ، بہٕ گوٚوُس خۄش کہِ ییٚتہِ چھُو تۄہہِ الحمدللہ ماحول قدرے ٹھیٖک، اللہ پاک کٔرِنو مزید برکت عطا۔ مگر مسلہٕ چھُ، مسلہٕ تہِ چھُ، دھیان چھُ دیُن، بوٚڑ بار طبقہٕ چھُ کُکُن، نٮ۪بر کُن۔ من ترک الصلاۃ متعمدا فقد کفر، ییٚمۍ بلا وجہ، بلا عذر، عمداً قصداً نماز ترٛٲو، یہِ انسان چھُ کفرس قریب واتان۔ کوٚت چھُ قریب واتان؟ حضرت پیرانِ پیر شیخ عبدالقادر جیلانی علیہ رحمن متعلق چھِ اکھ ملفوظ کتابن منٛز میلان، تِمن ٲسۍ پنٕنۍ مُریٖد ونان، حضرت، فلٲنۍ بستی اندر چھُ فلٲنۍ بٮ۪مار، تِمن گژھو تعزیتس۔ تِم ٲسۍ فرماوان، أمِس تعزیت کرُن تہِ چھُ عبادت، لیکن مےٚ نزدیٖک چھُ زیادٕ تعزیتُک حقدار سُہ گرٕ، یتھ گرس اندر نہٕ رۄب سٕنٛز نماز چھِ پرنہٕ یِوان۔ یِم چھِ زندٕ ٲسِتھ مۄردٕ گٔمٕتۍ۔ یِم چھِ زندٕ ٲسِتھ کیٛاہ گٔمٕتۍ؟ ہُہ موٗد ییٚمہِ دُنیا، أمِس کرو 3 دۄہن تعزیت، یی نہٕ واپس۔ مگر یِمن گٔے 60 ؤری، مسجد ہُنٛد بُتھ چھُنہٕ یِمو وُچھمُت۔ زیادٕ تعزیتٕکۍ حقدار چھِ کُم؟ نار چھُ یِہنٛدِس گرس لوٚگمُت، بربٲدی چھِ یِہنٛدِس گرس گٔمٕژ، یِمن چھُنہٕ گرس اندر کانٛہہ سرمایہِ روٗدمُت۔ بوٚڑ تعزیت چھُ کُمن؟ لہذا اسہِ چھُ امہِ خٲطرٕ فکر مند گژھُن۔ أسۍ گژھو گرٕ گرٕ تِمن نوجوانن زارٕ پار کرہوکھ، نہ حظ، ییٚمہِ طریٖقہٕ ژٕ نماز پرکھ ژٕ پَر، مگر مسجد تہٕ قبل اس کے کہ شیطان تھایی تھپ، ژےٚ ژانی سُہ شراب خانس منٛز، قبل اس کے کہ ژٕ اژکھ بدکٲری ہٕنٛدٮ۪ن اڈن منٛز، قبل اس کے کہ یہِ گژھِ ناپاکین ہٕنٛدٮ۪ن جاین پٮ۪ٹھ واتہِ یہِ، تور گژھنہٕ نِش أسۍ چھِ ژےٚ زارٕ پار کران، ژٕ اژ کوٚت؟ مگر ییٚلہِ ژٕ مسجد پاکس منٛز تہِ اژکھ، چٲنِس عبادتس گژھِ تیُتھ رُخ آسُن، یِم رحمتٕکۍ فرشتہٕ گژھن چٲنۍ عبادت وٕچھِنۍ، تِمن تہِ گژھِ سکوٗن میلُن۔ بہٕ دِمہٕ تۄہہِ مثال، یہِ مسلہٕ نیٖزیو نہٕ تُہۍ دٔچھُن کھووُر کینٛہہ، یہِ سمجھزیو تُہۍ۔ مثلاً، أسۍ چھِ زٕ بارٕنۍ، بہٕ نِمہٕ پننی مثال، یا أکِس مٲلِس چھِ زٕ اولاد۔ کٔژ اولاد؟ ہُہ تہِ چھُ مومِن، یہِ تہِ چھُ مومِن، ہُہ تہِ چھُ مُسلمان، یہِ تہِ چھُ۔ مول چھُ یِمن بچپن پٮ۪ٹھٕے عبادت گُزار تہٕ دیٖندار۔ تَمہِ کُے اثر چھُ کہِ بچہِ تہِ چھِ نماز پران۔ مگر یِمن دۄن بارنٮ۪ن گوٚو پانہٕ ؤنۍ اختلاف، ژٕ وَن سا مےٚ نماز کِتھ کٲٹھۍ پرو؟ ژٕ وَن سا مےٚ نٮ۪ماز کِتھ کٲٹھۍ پَرو؟ اور یہِ گژھِ یاد تھاوُن، اختلاف چھُ تیٚلہِ گژھان، ییٚمہِ ساتہٕ نہٕ اِنسانَس اَصٕل حقیٖقت پَے چھِ آسان۔ بہٕ زَن ہاوہو تۄہہِ اَتھٕ یِتھ کٲٹھۍ۔ تۄہہِ کٔژ اونٛگجہِ آیوٕ أتھۍ؟ پوٚز ؤنۍزیو۔ مگر حقیٖقتس منٛز کٔژ چھِ یِم؟ ہاں؟ تۄہہِ کٔژ وٕچھوٕ؟ یہِ چھُ نٮ۪صبٕے مُطالعہ۔ ییٚمہِ نٮ۪صبٕے وٕچھ، تٔمِس لٔج نٮ۪صبٕے پتھ۔ یُس وۄنۍ دٔچھُن کُن یپٲرۍ کُن آو تہٕ أمۍ کٔژ وٕچھ؟ أمِس اِنسانس لگہِ نہٕ دھوکہٕ۔ ییٖتِس کالس نہٕ دیٖنُک تمام حصہٕ ژےٚ پٮ۪ٹھ منکشف گژھِ، ژٕ ہیٚککھ نہٕ مکمل فٲصلہٕ کٔرِتھ۔ آدھا حصہ لینا یہ کوئی کمال نہیں۔ کامیاب ڈرائیور چھُ سُہ یُس گٲڑۍ ڈرائیو کرِ، پنُن سائیڈ تہِ بچایہِ، بیٚیِس تہِ دِیہِ نہٕ ٹاس۔ وۄنۍ دَپہِ کانٛہہ، بہٕ حظ چھُس جہازٕکۍ پٲٹھۍ ژلان، یُتھُے پتہٕ وٕچھان، اَتہِ آسان لاشہِ خبر کۭژاہ پیٚمژٕ۔ اَمیُک مطلب گوٚو، یہِ چھُنہٕ مٲہِر ڈرائیور، یہِ چھُ قٲتِل۔ بہتر ڈرائیور چھُ سُہ، ییٚمۍ رۄپیَن 10 لَچھَن ہٕنٛز گٲڑۍ تہِ بچوو، چالان تہِ گوٚوُس نہٕ کینٛہہ، تھانس تہِ ژاو نہٕ کینٛہہ، کٲنٛسہِ ووتُن نہٕ نۄقصان، دۄنوَے سایڈٕ بچاوُن، اتھ چھُ ونان شریعت اعتدال۔ وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ۔ اسلام چھُ مذہب اعتدال۔ یہِ چھُ درمیانہ پن برداشت کران۔ یہِ چھُنہٕ نہ سختی ہُنٛدُے حکم دِوان، نہ زیادٕ نرمی ہُنٛدُے، بلکہ درمیانہ یہِ اُمت برداشت ہیٚکہِ۔ اختلاف کر چھُ گژھان؟ مثلاً، اَسہِ چھِ نماز پرٕنۍ۔ ییٚمہِ ساتہٕ أسۍ نمازِ ہٕنٛز ابتدا چھِ کران، اَسہِ چھُ تکبیر تحریمہ کرُن۔ اَمہِ خٲطرٕ چھِ أسۍ اَتھٕ تھوٚد تُلان۔ کیٛاہ چھُ تُلان؟ مسلہٕ بوٗزیو، دِلس پٮ۪ٹھ نِزیو نہٕ کینٛہہ۔ اگر کٲنٛسہِ سوال روزِ، پتہٕ پرٛژھزیو شوقہٕ سان تہٕ ذوقہٕ سان۔ گۄڈٕنِچی کتھ، سون کٲشُر طبقہٕ چھُ وُنِس تام یِتھ کٲٹھۍ اَتھٕ تُلان۔ کِتھ کٲٹھۍ؟ کِتھ کٲٹھۍ تُلان؟ زن چھُ أمِس قۄربان ماز آسان ژَٹُن، یہِ چھُ کِتھ کٲٹھۍ تُلان؟ حالانکہ احادیثن منٛز چھُ آمُت، رسول رحمت علیہ الصلوۃ والسلام فرمو، ییٚمہِ ساتہٕ تُہۍ نمازِ خٲطرٕ کھڑا گٔژھِو، ییٚمہِ ساتہٕ تۄہہِ تحریمہ آسہِ کرُن، پنٕنۍ یِم اَتھٕ، اَمیُک یِم أنٛدروٗن حصہٕ، یہِ کٔرِو قبلس کُن متوجہ۔ کُکُن؟ قبلس کُن۔ اَمیُک مطلب، اگر أسۍ آز تام وٕچھو، آز تام کُس اوس اَتھ پٮ۪ٹھ عمل کران؟ أسۍ وَنو غفلت ٲس، پَے نہ حظ ٲس۔ قبلس کُن پنُن پان متوجہ کرُن۔ ییٚتہِ بُتھ، یہِ تہِ چھُ لٲزِم، تَتہِ چھُ سُنت یہِ کہِ چٲنۍ اَتھٕ گژھن کُکُن گژھٕنۍ۔ اَتہِ روٗزٕے نہٕ پتہٕ لڑٲے ہُتھ کٲٹھۍ تُلکھا کِنہٕ۔ اَتھ منٛز چھُ دۄنوَے بارٕنۍ۔ یہِ بوے چھُ دَپان، مےٚ تہِ چھِ نماز پرٕنۍ۔ یہِ بوے چھُ دَپان، مےٚ تہِ چھِ نماز پرٕنۍ۔ یِم ٲسۍ یَتھ پٮ۪ٹھ اختلاف کران، اَتھٕ چھا ہوٚتامَتھ تُلُن کِنہٕ؟ مگر مول چھُ یِمن وٕچھان، یِم چھِ دۄنوَے اَتھٕ تُلان کِتھ کٲٹھۍ۔ دوٚپنکھ، ہۄتھ پٮ۪ٹھ کٔرِو پتہٕ لڑٲے، گۄڈٕ کٔرِو اَتھُک رُخ سیوٚد، تُہۍ چھِو بوٚڑ بار سُنت ترک کران۔ اَتھ کُن چھَنہٕ نظر گژھان قومس، گوٚو اکھ سُنت یہِ۔ دوٚیِم چیٖز، أسۍ کوٚت حظ تام تُلو اَتھٕ؟ بہٕ گژھٕ ہا قۄربان رسول رحمت علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ حضوٗرن ہٕنٛز پوٗرٕ زندگی پران چھِ، ترٛےٚ طریٖقہٕ کار چھُ برونٛٹھ کُن یِوان۔ بوٗزِو، ییٚمہِ ساتہٕ وَنٛدُک موسم اوس آسان، کَمیُک؟ ابو داودس اندر چھِ روایت، صحابی چھُ بیان کران، أسۍ ہے وَنٛدٕ کِس موسمس منٛز رسول رحمت علیہ الصلوۃ والسلام ہٕنٛز خدمتس اندر، اَسہِ وٕچھ پانہٕ پیغمبر صٲبن ٲس ژادرِ پچ ؤلِتھ۔ وَنٛدٕ اوس نا، یہِ وَنٛدٕ چھُنہٕ کٔشیٖرِ ہوت، وۄنۍ روٗدُے نہٕ سُہ۔ کیٛاہ سا، ہوے صٲب، ما روٗد؟ تو یہِ وَنٛدٕ اوس ژۄپور، سردی ہُنٛد ماحول اوس ژۄپور۔ پیغمبر صٲب وٕچھ اَسہِ ژادرِ پٔٹۍ ؤلِتھ۔ ییٚلہِ رسول رحمت علیہ الصلوۃ والسلام پنٕنۍ دستِ پاک تکبیر تحریمہ خٲطرٕ تُلۍ، رسول رحمت تُلۍ پنٕنۍ دستِ پاک مبارک پھیٚکٮ۪ن تام۔ کوٚتامَتھ تُلِکھ؟ مبارک۔ اُمتس دِتُکھ سبق، بُزرگو، تُہۍ چھِو آسان ژادرِ پٔٹۍ ؤلِتھ، مہ گٔژھِو تُہۍ پریشان، تُہۍ چھِو ژادرِ پٔٹی ژھٕنان وٲلِتھ تہٕ پنٕنۍ دستِ پاک کوٚتامَتھ تُلان؟ ییٖژاہ مشقت چھَنہٕ کرنٕچ ضروٗرت۔ بہٕ چھُس رحمتہٕ وول پیغمبر۔ اگر تُہۍ یوٚتھُے تام تہِ پنٕنۍ اَتھٕ تُلِو، تۄہہِ کوٚروٕ سۄنتس پٮ۪ٹھ عمل۔ کیٛازِ بہٕ چھُس اَمہِ کیسہٕ خٲطرٕ تہِ آمُت نبی بٔنِتھ۔ بہٕ چھُس سمجھان کہِ موسم چھُ الگ الگ، کُنہِ علاقس منٛز آسہِ سردی ہُنٛد موسم، تتہِ چھُ قانوٗن یہِ، مرد حضرات ییٚمہِ ساتہٕ پنٕنۍ اَتھٕ تُلن، تِم تُلن کوٚتامَتھ؟ وۄنۍ کوٚر اَتھ پٮ۪ٹھ لڑٲے، نہ حظ، ہیوٚر چھُ کھالُن۔ ارے بھائی، سون مرشد چھُ محمد عربی علیہ الصلوۃ، امیر کبیر علیہ رحمہ چھُ ونان، "وبالقرآن اماما، وبالکعبۃ قبلہ، وبمحمد صلی اللہ علیہ وسلم نبیا۔" یہِ چھُنہ سون امام؟ حضور چھِ سٲنۍ مرشد، تِم چھِ سٲنۍ مقتدا، أسۍ چھِ تِہنٛدۍ مقتدی۔ حضوٗرو دیُت اُمتس آسٲنی، ییٚلہِ وَنٛدُک موسم آسہِ، ژادر آسہِ ؤلِتھ تہٕ اَتھٕ کوٚتامَتھ تُلکھ؟ وۄنۍ تہِ بیٚہن یِم بارٕنۍ زِ لڑٲے کٔرِتھ، نہ، نہ، اَتھٕ چھُ اکھ دَپہِ ہیوٚر چھُ کھالُن، بیٛاکھ دَپہِ یوٚتامَتھ چھُ کھالُن۔ ارے بھائی، نبیَن دِژ گُنجٲیِش، بس، وۄنۍ چھُنہٕ اختلاف کرُن۔ کٔژ حدیث گٔے؟ اکھ۔ دوٚیِم حدیث پاک چھُ مسلم شریفس اندر تہِ چھُ روایت، ترمذی اندر تہِ چھُ روایت۔ رسول رحمت علیہ الصلوۃ والسلام ٲسۍ کُنہِ ساتہٕ پنُن دستِ پاک تُلان، یِم مبارک انگوٗٹھ، یِم اتھ کیٛاہ چھِ ونان أسۍ؟ نیٹھ چھُو سا تُہۍ تہِ وَنان؟ چلو شُکُر، اَسہِ چھُ زبان ہِشی۔ یِم مُبارک نیٹھ ٲسۍ تِم کَنہٕ پھٮ۪ژَن برابر نِوان۔ اَکھ گوٚو کَنہٕ پھٮ۪ژَن سۭتۍ ٲسۍ لاگان، بیٛاکھ گوٚو یِم ٲسۍ گژھان کُمَن برابر؟ کَنہٕ پھٮ۪ژَن۔ کٔژ طریٖقہٕ؟ ییٚمہِ ساتہٕ نہٕ ژےٚ وَندٕ آسی کینٛہہ، ژےٚ آسی نہٕ پٮ۪ٹھٕ لینٛف ؤلِتھ کینٛہہ، تَمہِ ساتہٕ تُلکھ کوٚتامَتھ؟ ژےٚ کٔری نہٕ اَتھ چیٖزَس تہِ کانٛہہ منع۔ بیٛاکھ حدیث پاک چھُ، صحابہ چھُ بیان کران، رسول رحمت علیہ الصلوۃ والسلام ٲسۍ دستِ مبارک یوٗتاہ تھوٚد تُلان، یِم انگُشتِ مبارک ٲسۍ سرِ مبارکہِ ہیٚرمہِ حصہٕ برابر گژھان۔ کٔژ طریٖقہٕ؟ اگر چٲنِس دِلس منٛز خلوص آسہِ، مےٚ چھُ نبی سُنٛد دیٖن رٹُن، یِمو ترٛیٚیو طریٖقو منٛز یتھ پٮ۪ٹھ ژٕ عمل کرکھ، رۄب گژھی نہٕ ژےٚ ناراض۔ لیکن اگر ژےٚ ییٚمِس لرِ بٲیِس جوڑٕ تُلنہٕ خٲطرٕ طریٖقہٕ بدلووُتھ، اتھ ونی نہٕ اسلام سُنت، یہِ گٔے بغاوت، یہِ گٔے شرارت، اتھ ہٮ۪کو نہٕ اسلام ؤنِتھ۔ یہِ گوٚو کٲنٛسہِ کلہٕ دود تُلُن، یہِ گوٚو کٲنٛسہِ تکلیف واتناوُن۔ اور دیٖن آسہِ نہٕ کٲنٛسہِ ہٕنٛدِ تکلیف خٲطرٕ آمُت، دیٖن چھُ پھٕٹمٕتٮ۪ن جُڑاونہٕ خٲطرٕ آمُت، دیٖن چھُ یِمن زخم لٔگمٕتۍ تِمن مرہم کرنہٕ خٲطرٕ آمُت۔ ییٚلہِ ژٕ وۄنۍ کُنہِ حدیثس پٮ۪ٹھ عمل یتھ نیتس پٮ۪ٹھ کرکھ کہِ ییٚمِس گژھِ جوڑٕ وۄتھُن، اس کا مطلب ژےٚ چھُے نہٕ حدیثس پٮ۪ٹھ عمل کرٕنۍ کہِ آپ کو سیاست کرنی ہے۔ ژٕ وَن سیوٚد، مےٚ چھِ سیاست کرٕنۍ، مگر حدیثُک ناو مہ دِ ژٕ۔ تۄہہِ آوٕ نہٕ شاید مسلہٕ سمجھ۔ ییٚلہِ وۄنۍ اَسہِ یہِ مسلہٕ حل گوٚو، اکھ نوجوان حظ چھُ، تٔمِس چھُ نرٮ۪ن فریکچر، خدا نخواستہٕ۔ یہِ پاوہون نہٕ مسجد پاکس منٛز یتھ وجہس پٮ۪ٹھ کھورن تل، ژےٚ کیٛازِ تُلُتھ نہٕ اتھٕ برابر کلس تام؟ ارے بے، أمِس چھُ ڈاکٹرو منع کوٚرمُت، اتھٕ تُلۍ زِ نہٕ زیادٕ تھوٚد۔ یِہنٛدِ خٲطرٕ عظیٖم ڈاکٹر محمد عربی علیہ الصلوۃ، تٔمۍ چھُ یِمن مسلے دیُتمُت حل کٔرِتھ۔ گوٚبرا، اگر ژےٚ یُتھ تکلیف چھُے، ژٕ تُل پنٕنۍ اتھٕ کوٚتتھٕے تام، کیٛازِ کہِ گُنجٲیش چھِ موٗجوٗد۔ گُنجٲیش چھِ۔ چون تکبیر تحریمہ، چون اتھٕ تھوٚد تُلُن، یِمو ترٛیٚیو طریٖقو منٛز یتھ پٮ۪ٹھ عمل ژٕ کران چھُکھ، مگر یہِ گژھِ کٕہٕنٛدِ خٲطرٕ آسٕنۍ؟ اللہ کی رضا کے لیے۔ یہِ گژھِ نہٕ کانٛہہ مُسلمان پریشان کرنہٕ خٲطرٕ آمُت۔ وۄنۍ کرِ کانٛہہ بُزرگ سوال، نہ حظ، مےٚ وٲتۍ ؤری پانٛژھ کنہٕ پھٮ۪ژن تام تُلان، ژٕ تہِ چھُکھ نہٕ بے دیٖن، ژٕ تہِ چھُکھ دیٖنس پٮ۪ٹھٕے عمل کران۔ ژٕ تہِ چھُکھ کتھ پٮ۪ٹھ عمل کران؟ وۄنۍ آو نیٚچو، نہ حظ، بہٕ چھُس ریسرچ کران، ژٕ کر، اتھ کرو نہٕ ممٲنیت، مگر یہِ چون مول کران چھُ، سُہ چھُنہٕ گۄناہ اوسمُت یہِ کران، یہِ ما والُن، امہِ پایہِ ما والُن ژٕ یہِ بۄن؟ ژےٚ کیٛاہ آوُے پانس سمجھ، وہ الگ مسئلہ ہے۔ کیٛاہ ژٕ چھُکھا فٲصلہٕ دِوان چون مول چھُ غلط کران؟ نہ حظ، أمِس ہے چھُ حدیث۔ ادٕ تیٚلہِ کیٛازِ چھُکھ ژٕ أمِس خلاف دۄہے لڑایہِ کران؟ نہ بھائی، میانہِ مالہِ، ژٕ کیٛاہ چھُکھ؟ یہِ تہِ چھُ حدیث رسولس پٮ۪ٹھ عمل کران، اتھ پٮ۪ٹھ چھُنہٕ اختلاف کرُن۔ اگر ژٕ امہِ باوجوٗد اتھ پٮ۪ٹھ اختلاف کرکھ، ژٕ چھُکھ نہٕ نبی سُنٛد محسن اُمتی، ژٕ چھُکھ نبی سُنٛد باغی اُمتی کہ حدیث کے نام پہ آپ امت کو آپس میں ٹکراتے ہو۔ یِمے چیٖز وٕچھ اسہِ غٲرو، تِم چھِ دپان، وٕچھِو، گوٚو کیٛاہ یِمن؟ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ یِمے چیٖز درٛاے سوشل میڈیاہس پٮ۪ٹھ، وٕچھِو، مُسلمان چھِ پانہٕ ؤنۍ دستگیری کران، مُسلمان چھِ أکِس بیٚیِس خلاف۔ ارے بھائی، عظمت وٲلۍ پیغمبرن ہٕنٛز ہر کانٛہہ عمل چھُ رحمت اُمت کہِ خٲطرٕ۔ ژےٚ چھُے خلوص ہۄتھ پٮ۪ٹھ، ژٕ کر تتھ پٮ۪ٹھ عمل۔ دھیان سان بوٗزِو کتھ اکھ۔ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، بہٕ کرٕ ہا طبیعتن بیٚیہِ تہِ کینٛہہ کتھ، مگر مےٚ چھُ حقیٖقتن واریاہ زیادٕ تھکاوٹ۔ البتہ تُہنٛدِ برکت اللہ پاکن اگر کینٛہہ یوٚژھ تہٕ بہٕ کرٕ برونٛٹھ کُن بیٚیہِ تہِ عرض۔ صدیق اکبر چھُ عظیٖم شخصیت، یِمن نبی پاکو فرمو جنتی۔ کیٛاہ فرمو؟ ییٚمِس شخصس یُتھ عظمت وول رسول فرمایہِ کہِ میانہِ گوٚبرا، ژٕ چھُکھ جنتی، أمِس چھا بیٚیہِ تہِ جنت ژھانڈنٕچ ضروٗرت؟ یہِ گژھِ پریشان؟ ما گژھِ پریشان۔ جنتی آسنہٕ باوجوٗد، بیٚیہِ طرفہٕ عشرہ مبشرہ، بیٚیہِ طرفہٕ گۄڈٕنیُک خلیٖفہٕ، بیٚیہِ طرفہٕ رسول رحمت علیہ الصلوۃ والسلام ہُنٛد ہیہر باب، لۄکُٹ نفر اوس نہٕ، پایہِ وول نفر اوس، کہِ امیر کبیرو فرمو وبس صحابہ کرامو منٛز اوٚنُکھ گۄڈٕنیُک نامِ پاک کُہُنٛد؟ یِہُنٛد۔ اَمیُک مطلب، یہِ اوس تمام صحابہ کرامن سردار۔ یِتھ کٲٹھۍ نبیَن منٛز سردار ٲسۍ محمد عربی علیہ الصلوۃ والسلام، صحابہ کرامن منٛز اوس سردٲری حٲصِل کُمن؟ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہن حٲصِل۔ ابوبکر صدیقن ہُنٛد دورِ خلافت آو، ییٚمہِ ساتہٕ یِم خلیفہٕ بنے۔ یِمو اوس اکھ پروگرام چلومُت۔ یِم ٲسۍ مکہ مدینس اندر، یِم بالخصوص مدینہ پاکس اندر یِم یتیٖم ٲسۍ، مۄنڈٕ آسہٕ، بیوہ آسہٕ، بے سہار، یِم ٲسۍ اکھ لسٹ اکھ تیار کران۔ پتہٕ ٲس امہِ خٲطرٕ مُہِم چلان کہِ یِمن کُس کرِ مدد، ہُمِس یتیٖمس کُس کرِ مدد، سُہ لیکھنایہِ ناو، ہُمِس مۄنڈِ خاتوٗن کُس کرِ مدد، سُہ لیکھنایہِ ناو، ہُمِس بے سہارس کُس کرِ مدد، سُہ لیکھنایہِ ناو، ہُمِس یتیٖمس کُس کرِ کفالت، سُہ لیکھنایہِ ناو۔ اتہِ آو ییٚمہِ طرفہٕ لیکھنہٕ یِہُنٛد ناو تہٕ بیٚیہِ طرفہٕ آو خٲدمن ہُنٛد ناو لیکھنہٕ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمن چھُ لسٹ اتھس منٛز۔ أمۍ وُچھ أکِس جایہِ مۄنڈِ خاتوٗنہِ ہُنٛد ناو لیکھِتھ، مگر خدمت گُزار سُنٛد وُچھُکھ نہٕ ناو لیکھِتھ۔ کٕمو؟ فاروق اعظم رضی اللہ تعالیٰ۔ أمۍ کوٚر دِلس منٛزٕے پننہِ جایہِ وعدٕ، دوٚپُن، چھُنا صلاح أمِس ماجہِ کر خدمت، مگر ووٚنُن نہٕ کٲنٛسے۔ تہجدُک موقعہٕ ووت، فاروق اعظم درٛاو پننہِ گرِ، راتھ کیُتھ درٛاو۔ مدینہ پاک اوس تمہِ ساتہٕ جنگلٲتی علاقہٕ، سُہ اوس نہٕ یُتھ ہیوٗ آباد علاقہٕ۔ یُتھُے اور وٲتۍ، دروازس دِتُکھ دستک، أنٛدرٕ آیہِ آواز، "من دق الباب؟" ؤنِو سا، دروازس کُس ہسا چھُ ٹاسراے تُلان؟ یِمو دیُت جواب، "بہٕ حض چھُس عمر فاروق۔" ماجہِ ووٚن أنٛدرٕ، "ژٕ کَمہِ موٗجوٗب آوُکھ یور؟" دوٚپنَس، "بہٕ حض آوُس خدمت کرنہِ۔" ماجہِ دوٚپ، "خدمت گُزار آو، تٔمۍ کٔر خدمت، سُہ درٛاو خدمت کٔرِتھ۔ خدمت گُزار آو، تٔمۍ کٔر خدمت، سُہ درٛاو۔" حضرت فاروق اعظمو فرموو، "سُہ کُس چھُ؟" دوٚپنَس، "بہٕ زانن نہٕ کینٛہہ، مےٚ چھُنہٕ آز تام وُچھمُت، نہ چھُم مُلاقاتٕے گوٚمُت، نہ چھُم تٔمۍ سُنٛد رویی وُچھمُت۔ یُتُے چھُ سپدان، سُہ چھُ راتھ کیُتھ یِوان، سُہ چھُ دَپان، موج، بہٕ آوُس خدمت خٲطرٕ، سُہ چھُ مےٚ ژۄچہِ دِوان بنٲیِتھ، ہُمہِ کۄلہِ پٮ۪ٹھ دِوان آب أنِتھ، ییٚتہِ چھُم دِوان ڈُوَن پھشا دِتھ۔ ییٚمہِ ساتہٕ واپس نیران، اما جان، بہٕ درٛاوُس، ژٕ ہیٚککھ وۄنۍ پننِس گرس منٛز اطمینان سان۔ مےٚ چھُ واریاہو رٮ۪تو پٮ۪ٹھ یِہوٚے سلسلہٕ وُچھمُت، مگر آز تام چھُم نہٕ وُچھمُت۔" فاروق اعظم رضی اللہ تعالیٰ عنہن گوٚو بڑٕ تعجب، اما سنا، یہِ کُس چھُ، ییٚمِس سۭتۍ بہٕ مُقابل کرنہِ چھُس درٛامُت، یہِ کُس؟ دوٚیمہِ دۄہہِ درٛٲے، یہِ کرِ سُہ خدمت تہٕ بہٕ کرٕ نہٕ کینٛہہ۔ ییٚلہِ انسانس مقصد آسہِ کُس رٲضۍ کرُن، تیٚلہِ آسہِ مومنہٕ سٕنٛدِس دِلس منٛز الگ اکھ مزاج تہٕ ماحول۔ ییٚلہِ لُکھ پریشان کرُن مقصد آسہِ، تیٚلہِ آسہِ ماحول الگ۔ کیازِ لُکھ چھِنہٕ ییٚتہِ أنۍ بسان کینٛہہ، انسان چھُ چانہِ عملہِ ہُنٛد اثر پانہٕ محسوٗس کران، یہِ کتھ ارادس منٛز چھُ آمُت۔ فاروق اعظمو دوٚپ، وۄنۍ گوٚو برونٛٹھ کُن ٹیبل بدلاوُن۔ یہِ درٛاو بیٚیہِ رٲژ، درٛاو یہِ اکھ گنٹہٕ بیٚیہِ تہِ یہِ ہسا سُلے، تاکہِ بٕے گوٚژھُس واتُن کوٚت۔ بظٲہِر اوس نہٕ کٕہٕنۍ وٕچھان، کانٛہہ کرِ ہا تعریٖف۔ فاروق اعظم چھُ یتھ چیٖزس منٛز دُلمِلِس منٛز، اما سنا، بہٕ کٔمِس سۭتۍ چھُس مُقابل کران۔ یُتھُے امہِ دۄہ وٲتۍ اکھ گنٹہٕ برونٛٹھ، بیٚیہِ تہِ آو یِہوٚے جواب، خٲدِم آو، تٔمۍ کٔر خدمت، سُہ درٛاو۔ فاروق اعظمو دوٚپ، نہ، بہٕ چھُس کٔمِس تام بجہِ ہستی سۭتۍ مُقابل کران، وۄنۍ چھَنہٕ مےٚ خدمت کرٕنۍ، وۄنۍ ژھانڈن بہٕ یہِ خدمت گُزار کُس چھُ، وۄنۍ ژھانڈن بہٕ یہِ خدمت گُزار۔ یہِ کیُتھ خلوٗصا أمِس انسانس کہِ أمِس ماجہِ تہِ چھَنہٕ پَے کہِ یہِ کُس انسان چھُ، یہِ کُس بندہ چھُ یُتھ، أمۍ چھُنہٕ پنُن یہِ راز کٲنٛسہِ ووٚنمُت، یا تہٕ چھُ یہِ پروردگارس معلوم، یا تہٕ چھُ تٔمِس انسانس معلوم۔ وۄنۍ ژھانڈن بہٕ سُے انسان، سُہ کُس چھُ۔ بیٚیہِ رٲژ درٛاے قدرے بیٚیہِ تہِ سُلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم روٗدۍ جنگلس منٛز تھوڑا چھُپِتھ۔ راتھ کیُتھ چھُ اکھ شخصا بڑٕ خاموش ماحولس اندر پکان، تِتھ کٲٹھۍ چھُ خاموش پکان کہِ کھۄرن چھَنہٕ ٹاسراے تہِ وۄتھان۔ یُتھُے اتھ دروازس قریب گٔے، پٔتۍ کِنۍ آیہِ فاروق اعظم، یِمو ترٛوو کوٚچھ پٔتۍ کِنۍ، دوٚپُکھ، "من انت؟" ہوٚمٮ۪ن، "ثم انت؟" یہِ درٛاو بٕتھِ حضرت ابوبکر صدیق رضی اللہ تعالیٰ۔ دوٚپُس، اے امیر المومنین، نہ حض، یہِ کیٛاہ ماجرٕ؟ بہٕ چھُس ترٛےٚ دۄہ ہٮ۪تھ یِہوٚے اِرادٕ ہٮ۪تھ درٛامُت، بہٕ کرٕ ہا ماجہِ خدمت۔ تُہۍ امیر المومنین چھُو، لۄکٹِس پوسٹس پٮ۪ٹھ چھُو نہٕ، دٔپِو نبی سٕنٛدۍ نُمٲیندٕ چھُو، نبی سٕنٛدۍ خلیفہٕ چھُو، اور عظمت ییٖژاہ کہِ صداقتُک امام، عظمت ییٖژاہ کہِ خلافتُک امام، عظمت ییٖژاہ کہِ رسول رحمتن ہٕنٛزِ موجودگی اندر اگر کانٛہہ صحابی اوس ہٮ۪کان امامت کٔرِتھ، تِم کٕم ٲسۍ؟ حضرت ابوبکر صدیق رضی اللہ تعالیٰ، یِژھ عظیٖم ہستی۔ نہ حض، تُہۍ کوٚت یور؟ صدیق اکبر فرمو، فاروق، یہِ ؤنۍ زِ نہٕ یہِ راز زندگی منٛز کٲنٛسہِ۔ مےٚ اوس پننِس رۄبس سۭتۍ وعدٕ کوٚرمُت، میانہِ عمل گژھِ ہا نہٕ کٲنٛسہِ پَے لگٕنۍ۔ وۄنۍ بنیوکھ ژٕ رازدار، میانہِ زندگی منٛز ؤنۍ زِ نہٕ یہِ کٲنٛسہِ۔ میانہِ زندگی منٛز ؤنۍ زِ نہٕ۔ اچھا، دوٚیِم سوال کوٚر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یُتھُے حضرت فاروق اعظمو پایہِ مبارکن کُن نظر ترٲو حضرت صدیق اکبر رضی اللہ، اتہِ وُچھُکھ نہٕ پایہِ مبارکن کِہیٖنۍ لٲگِتھ۔ ٲسۍ امیر المومنین، کیٛاہ ٲسۍ؟ وقتٕکۍ خلیفۃ المسلمین ٲسۍ، لۄکٕٹ ہستی ٲس نہٕ۔ عرض کوٚرُکھ، اے امیر المومنین، اگر تُہۍ عجمٕکۍ بادشاہ وٕچھوکھ، تِمن حض چھِ قٕسمہٕ قٕسمٕکۍ لباس آسان زیبِ تن، تُہۍ حض چھِو پوٗرٕ اُمتِ مسلمٕکۍ خلیفہٕ، تُہۍ کیٛازِ چھِو کھورن انوٲڑی پکان؟ دوٚپنس، اے فاروق، ژےٚ کیُتھ عجیب و غریب سوال کوٚرُتھ؟ اگر بہٕ خلافت چہِ سیٖٹہِ پٮ۪ٹھ بِہِتھ چھُس، باقٕے صحابہ تہِ چھِنہٕ اتتھن آسان، کینٛہہ چھِ آسان زیُن ژٹنہِ گٔمٕتۍ، کینٛہہ چھِ آسان کنہِ پھٕٹراونہِ گٔمٕتۍ، کینٛہہ چھِ آسان جبہٕ رچھنہِ گٔمٕتۍ، کینٛہہ چھِ بازرس اندر مٔزوٗرۍ کران، کینٛہہ چھِ مُشکل تریٖن کامہِ کران۔ یِم چھِ اورٕ دۄہس پھٕٹِتھ کٔرِتھ یِوان۔ اللہ پاکن چھکھ راتھ دِژمٕژ آرام خٲطرٕ، راتھ چھنکھ دِژمٕژ آرام خٲطرٕ۔ اگر بہٕ ابو بکر بوٗٹھ لٲگِتھ راتھ کیُتھ نیرٕ، راتھ کیُتھ چھُ بوٗٹن ہٕنٛز آواز رژھا تیزٕے پہم وسان، یہِ چھُ شۄنٛگن وٲلِس کوٚتن واتان؟ کنن تال۔ خبر یِمن ما گژھِ تکلیف۔ یہِ شۄنٛگن وول ما دپہِ، افسوس، کٔمۍ تام انسانن کوٚرُم نِندرِ تہِ وُنِندُر، کہِ وۄنۍ دیُتنم نہٕ راتس تہِ شۄنٛگنہٕ۔ بہٕ چھُس یژھان بہٕ کرٕ رۄبہٕ سٕنٛز بندگی، انسٲنیتس کرٕ بہٕ خدمت، میانہِ عملہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تکلیف واتُن۔ ژٕ تہٕ بہٕ چھِنا پران وبالصدیق؟ ہاں؟ أمِس مٲلۍ سٕنٛدۍ دۄنوَے نیٚچوۍ چھِ پران وَبِ صدیق۔ مگر ژےٚ اندر چھا صدیق اکبرن ہُنٛد یہِ کردار آمُت؟ ییٚمۍ نہٕ اَمہِ عملہِ سۭتۍ اُمتس تکلیف یوٚژھ واتناوُن؟ ژٕ چھُکھ مسجد پاکس منٛز اَمے موٗجوٗب یِوان، بہٕ گوٚژھُس جیڑٕ کٔمِس تُلُن؟ ژےٚ اندر چھُنہٕ حضرت ابوبکر صدیقن ہُنٛد مزاج موجود؟ ژٕ زندگی ہٕنٛدِس کُنہِ تہِ پہرس یہِ عبادت کرکھ، یہِ عبادت ہیٚکہِ نہٕ ژےٚ جہنم کہِ نارٕ نِش بچٲیِتھ۔ تتھ چھُ معیار یہِ چیٖز کہِ چٲنۍ عبادت گژھِ آسٕنۍ لُکن ہٕنٛدِ سکوٗنہٕ خٲطرٕ، یہِ گژھِ نہٕ لُکن زرٮ۪ر تہٕ تکلیف واتناوٕنۍ۔ ژٕ چھُکھ یِونٕے، مےٚ چھُ فلٲنۍ پریشان کرُن۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ خبر تۄہہِ چھوا میٲنۍ کتھ سمجھ یِوان؟ کتھ سمجھو، جذبٲتۍ مہ بٔنِو، تِم کامہِ مہ کٔرِو کینٛہہ ییٚمہِ سۭتۍ اُمت پھٕٹہِ۔ نتہٕ چھِ یتھ اُمتس چھُنہٕ کم تاون پیومُت، یہِ اُمت چھُ بالکل تباہ گٔمٕژ۔ وٕنکیٚس چھُ اسہِ ونٛدُک موسم، مگر ونٛدٕ چھُنہٕ باسان۔ یہِ دود کٔمِس ونو أسۍ؟ ہاں؟ رسول رحمت علیہ الصلوۃ والسلام فرمو، ییٚلہِ اُمتس اندر پانٛژھ گۄناہ عام گژھن، تیٚلہِ یِن پانٛژھ عذاب یِن۔ کٔژ؟ ابن ماجس اندر چھِ روایت موجود۔ یہِ چھُسو بہٕ تۄہہِ یہِ دود عرض کران، پننِس پانس یہِ دود عرض کران۔ یتھ قومس منٛز چھُ یا تہٕ مُجرم تُہۍ یا تہٕ چھُ بہٕ۔ جانور چھُنہٕ ییٚتہِ مُجرم، جنگلُک ہاپُت چھُنہٕ ییٚتہِ مُجرم، اوٗنٹ تہٕ گُر چھُنہٕ مُجرم۔ یتھ معاشرس منٛز چھُ انسان مُجرم۔ مگر أسۍ چھِ ییٖتیٛاہ نِڈر گٔمٕتۍ، اَسہِ چھُنہٕ پنُن جُرم أتھۍ یِوان۔ أسۍ چھِ باقین الزام دِنہِ بیٚہوان، مگر پنُن گۄناہ چھُنہٕ أتھۍ یِوان۔ فرمووُکھ، ییٚمہِ ساتہٕ پانٛژھ گۄناہ عام گژھن، ییٚلہِ اُمتس اندر بے حیٲیی، بدکٲری عام گژھِ، طاعون گژھِ، طاعونٕچ بٮ۪مٲرۍ گژھِ عام۔ کووِڈن دیُت نا مسلہٕ حل کٔرِتھ؟ دیُت نا مسلہٕ حل کٔرِتھ؟ یُس مول پننِس بچہٕ سٕنٛدٮ۪ن قدمن وٕچھان اوس اور سکوٗن اوسُس میلان، ییٚلہِ تٔمِس یِہوٚے اولاد موٗد، جنازٕ تہِ ہیوٚکنس نہٕ پٔرِتھ، غسل تہِ ہیوٚکنس نہٕ دِتھ، نتہٕ کیٛاہ ڈاین ؤرین کیٛاہ، تُہۍ ؤنِو، زندگی ہٕنٛدِس ٲخری پہرس تام اوس یہِ مول أمِس پننِس نیٚچوِس کتھ لاگان۔ مگر ییٚلہِ اللہ تعالیٰ سٕنٛز پھٹکار یِوان چھِ، اللہ تعالیٰ سٕنٛز ناراضگی، رۄب انتقامس پٮ۪ٹھ یِوان چھِ، قریب رشتہٕ آسنہٕ باوجوٗد أکِس دیُتُن نہٕ بیٚیِس ڈکھ دِنہٕ۔ یہِ نیٚچوٗ چھُ مٲلۍ سٕنٛدِ خٲطرٕ مران، یہِ چھُ قرض کران، میٲنِس مٲلِس گژھِ نہٕ تکلیف واتُن۔ مگر ییٚلہِ مول موٗد اتھ کووِڈ کِس موسمس اندر، أمۍ بچن ہیوٚک نہٕ جنازٕ تہِ پٔرِتھ۔ خبر کۭژاہ کوٗشش کرِ ہاو، غسل دِنہٕ خٲطرٕ أنِکھ موٹر، دوٗرِ چھوٚکُکھ آب، برونٛٹھ کُن ہیوٚک نہٕ گٔژھِتھ۔ یہِ چھُ سُے چیٖز کہِ معاشرس اندر گٔے بے حیٲیی عام، لُکھ چھِنہٕ اتھ خلاف احتجاج کرنہٕ خٲطرٕ تیار، یِم چیٖز چھِنہٕ ختم کرنہٕ خٲطرٕ تیار۔ تِم تِم بٮ۪مارِ آیہِ برونٛٹھ کُن۔ عظمت وٲلۍ پیغمبر علیہ الصلوۃ والسلام فرمو، اُمتس منٛز گژھن تِم بٮ۪مارِ رونما، تُہنٛدٮ۪ن مالٮ۪ن آسہِ نہٕ تِم بٮ۪مارِ زانٛہہ بوزمژٕے۔ یہاں تک کہ وٕنکیٚس چھُ سون میڈیکل، تِم تہِ چھِ پریشان، ڈاکٹرن ہُنٛد عملہٕ تِم تہِ پریشان۔ پتہٕ چھِ تِم لاسٹس ونان لا علاج۔ کیٛاہ چھِ ونان؟ ہر کُنہِ بٮ۪مارِ چھُ علاج، مگر ییٚلہِ قوم اللہ تعالیٰ ہس نار، یہِ ہسا اللہ تعالیٰ ہس بُتھۍ پھِرۍ چھِ گژھان، اللہ تعالیٰ سٕنٛز خۄدا بیزٲری کران، اللہ تعالیٰ سٕنٛدِس دیٖنس چھِنہٕ رٹنہٕ خٲطرٕ تیار گژھان، پتہٕ چھِ ہر کانٛہہ بٮ۪مٲرۍ کیٛاہ بنان؟ لا علاج بٮ۪مٲرۍ۔ کہِ مقصد چھُ آسان، یہ اللہ کے رحمت کے در سے ٹوٹا ہوا آدمی ہے، یہِ چھُنہٕ رۄب سٕنٛز رحمت رٹنہٕ خٲطرٕ آماد گوٚمُت۔ دوٚیِم چیٖز فرمووُکھ، ییٚمہِ ساتہٕ قوم زکوٰۃ دیُن بنٛد کرِ، اگر کٲشِر پٲٹھۍ سمجھاوو، درۄبہٕ گٔمِس اندر چھُ محتاج گرٕ موجود، ییٚتہِ چھُ حقدار موجود، ییٚمِس نہٕ گرس منٛز چوٗلہٕ دزان، سُہ چھُ پنٕنۍ دِلٕکۍ دٲدۍ تُہۍ ونان، اوقاف والٮ۪ن تہِ، امیٖرن تہِ ونان، سرمایہ دارن تہِ ونان، سٲری چھِس رژھا تُلان، ہے لوگمُت چھُن، ڈامب چھُن لوگمُت۔ جب اس کی آہ نکلتی ہے، ییٚلہِ سُہ راتس تنہٲیی منٛز ودان چھُ، پروردگار چھُ تِہنٛدِس اتھ ودنس وٕچھان۔ میٲنۍ عظمت وٲلۍ پیغمبرو فرمو، اتقوا بدعوۃ الثلاث، ترٛٮ۪ن شخصن ہٕنٛدۍ بد دعا نِش بچٲیِو پنُن پان۔ تِہُنٛد بد دعا چھُ رۄب سٕنٛدِس عرشس واتان، وکان یہتز بہ عرش الرحمن، رۄب سٕنٛدِس عرشس چھِ تھر وۄتھان، تیُتھ چھُ سُہ بد دعا کران۔ تِمو منٛز چھُ اکھ مظلوٗم۔ کُس؟ مظلوٗم گوٚو نہٕ ہُہ، ییٚمِس آیہِ چوبٕے ہوت دِنہٕ تہٕ سُے گوٚو مظلوٗم۔ مظلوٗم چھُ ییٚمہِ قومُک سُہ غریٖب تہِ۔ امیٖرس اوس پننہِ امیٖری منٛز دولت کڑٕنۍ، سُہ اوسُس کوٚت واتناوٕنۍ؟ مگر یہِ غریٖب درٛاو وۄنۍ پننہِ گامہٕ منٛز، پننہِ گامُک چھُس نہٕ کانٛہہ دِنہٕ خٲطرٕ تیار، بیٚچھنہٕ خٲطرٕ درٛاو، علاقن ووت، بڑٕ مشقت چھُ کران، کیازکہِ گرس منٛز چھُس نہٕ کھٮ۪ن چٮ۪ن خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ شامن واپس یِیہِ، یہِ شوقہٕ سان اورٕ واپس، اس کا دل ٹوٹ چکا ہوتا ہے، أمِس چھُ دِل آسان بِکھریومُت، سۄ چھِ أمۍ سٕے پَے آسان، یِہنٛدٮ۪ن چشمن کۭتیاہ قطرٕ چھِ پیٚمٕتۍ آسان۔ تِمے قطرات چھِ قوم کہِ خٲطرٕ زوال بنان۔ کہِ رسول رحمت علیہ الصلوۃ والسلام فرمو، ییٚمہِ ساتہٕ میانہِ اُمتُک یُتھ طبقہٕ بے بس گژھِ، تیٚلہِ کیٛاہ چھُ گژھان؟ منع المطر، روٗد چھُ یِوان رُکاونہٕ۔ کیٛاہ چھُ یِوان رُکاونہٕ؟ نہ حظ، روٗد کیٛازِ چھُنہٕ پٮ۪وان؟ آج سائنسی دور چل رہا ہے۔ ساینسن کٔر ییٖژاہ ترقی، ہر کُنہِ چیٖزس دیُتُن مسلہٕ حل کٔرِتھ۔ مگر یِمن تہِ ونہاو أسۍ، ییٖژاہ ٹیکنالوجی، ییٖژاہ ڈیولپمنٹ، تلہٕ حظ پٮ۪ٹھٕ دِیِو روٗدس 15 پھِرِ وٲلِتھ، ہیٚکہِ نہ کٔرِتھ؟ سٲری گٔے سرنڈر اتہِ۔ کیازِ کہ جب اللہ کی پھٹکار اور اللہ کی مار آتی ہے، تتہِ چھنہٕ پتہٕ مِشیٖن کٲم کران۔ تتھ چھُ بنیٲدی وجہ، اس زمین پر رہ کر ہم نے غریبوں کا حق مارا ہے۔ أسۍ چھِنہٕ تِہُنٛد حق وصوٗل کرنہٕ خٲطرٕ تیار گژھان۔ تِہُنٛد بددعا لوٚگ عرشس سۭتۍ، اللہ پاکن کوٚر بددعا قبوٗل کہ موسم چھُ روٗدُک، مگر روٗد چھُنہٕ پٮ۪وان۔ امہِ خٲطرٕ کٔمِس چھُ فکر مند گژھُن؟ امہِ خٲطرٕ چھُ مالدار طبقس فکر مند گژھُن کہ میٲنِس مالس منٛز چھُ کُہُنٛد حق موٗجوٗد؟ غریٖبن ہُنٛد۔ نماز چھُکھ ژٕ پران، بالکل احترام، پوٚز چھُ چانہِ زندگی منٛز، بالکل احترام، لیکن اکھ حق چھُتھ ژےٚ دبومُت، یتھ وجہس پٮ۪ٹھ سٲنِس اُمتس اندر وٕنکیٚس خودکشی عام گٔے کہ غریٖب انسان چھُنہٕ معاشرس اندر پنُن پان ہٮ۪کان زندٕ تھٲیِتھ۔ تٔمۍ سُنٛد قٲتِل چھُ یہِ امیر طبقہٕ، یِم نہٕ یِہٕنٛز ضروٗرت بر وقت پوٗرٕ چھُ کران۔ حالانکہ أسۍ کرو تتھ چیٖزس تہِ تردیٖد، غریٖبس پزِ نہٕ یوٗتاہ بے سہارٕ گژھُن، غریٖبس پزِ نہٕ یوٗتاہ بے بس گژھُن کینٛہہ۔ اللہ پاک چھُ سُہ یُس ہوٗنِس چھُ کھیاوان تہٕ چاوان۔ موٚکُر جانور چھُنہ؟ بیٚیہِ کٔژ بچہِ چھِس زٮ۪وان؟ پانٛژھ پانٛژھ، شےٚ شےٚ بچہِ چھِس زٮ۪وان۔ اللہ تعالیٰ چھُ یوٗتاہ رزاق، اللہ تعالیٰ چھُ یوٗتاہ فضلہٕ وول، یہِ چھُ کٕمن تہِ کھیاوان۔ غریٖبس پزِ نہٕ بے بس گژھُن کینٛہہ، یہِ کٔرِن کوٗشِش، مگر امیٖرن تہِ چھِ ذمہ دٲری، یِمن پزِ پننہِ مال منٛز حصہٕ کڑُن تہٕ کوٚت واتناوُن؟ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ وۄنۍ کُس چھُ یتھ معاشرس اندر مُجرم؟ یا تہٕ چھُس بہٕ، یا تہٕ چھُو تُہۍ۔ یہِ گۄناہ چھُنہٕ جنگلہٕ کیو جانورو کوٚرمُت، یہِ کُس چھُ کران؟ تو عرض چھُس بہٕ تۄہہِ ہُہ چیٖز کران، ییٖتِس کالس نہٕ سانہِ عملہِ اندر خلوٗص آسہِ کینٛہہ، تَمِکۍ اثرات پیٚیَن نہٕ نٮ۪بر کُن۔ چانہِ عملہِ آسہِ خلوٗص، انشاءاللہ اُمید چھِ نٮ۪بر کُن گژھِ مسلہٕ حل۔ تکبیٖرِ تحریٖمہ گوٚو مسلہٕ حل، وۄنۍ ما چھِ لڑٲے کرٕنۍ؟ ما چھِ لڑٲے کرٕنۍ؟ بوٗزِو وۄنۍ بیٛاکھ مسلہٕ، یہِ بوٗزِو دھیان سان۔ یِمن دۄن باین گوٚو جنگ، کیٛاہ گوٚو؟ مگر دۄنوَے چھُ خوٗن چھُ کُنُے، انما المؤمنون اخوہ۔ اور امیر کبیر علیہ رحمہ چھُ فرمان، وبالمؤمنین اخوانا، دۄنوَے چھِ مومن، دۄنوَے چھِ مُسلمان۔ ییٚمۍ تہِ تُل اَتھٕ تھوٚد، ییٚمۍ تہِ تُل، ییٚمِس تہِ چھُ مقصد نبی رٲضۍ کرُن، ییٚمِس تہِ چھُ مقصد اگر یِہوٚے، تیٚلہِ چھُ دۄنوَے کامیاب۔ اگر دۄیو منٛز أکِس چھُ مقصد یہِ پریشان کرُن، تیٚلہِ کیٛاہ کوٚر أمۍ؟ یُتھُے أمۍ اَتھٕ تھوٚد تُل، أمۍ وُچھ مےٚ حظ چھُ لرِ بیٛاکھ، ژےٚ پزی نہٕ پنٕنۍ یِم بغل پزی نہٕ ژےٚ یَلہٕ ترٛاوٕنۍ۔ أمۍ حظ تُل اَتھٕ تھوٚد، دوٚپُن، اَتھٕ تھوٚد تُلُن چھُ سُنت۔ یِتھ کٲٹھۍ تُلُن ہُمِس آو کھۄنوَٹُک ٹاس نَکوٲرِس تہٕ سُہ پیوٚو پٔتۍ وٲری۔ کیٛاہ پیوٚو؟ یہِ روٚٹُکھ۔ یہِ کیٛاہ کوٚرُتھ؟ ہے، بہٕ چھُس حدیٖثَس پٮ۪ٹھ عمل کران۔ ہے، حدیٖثَس پٮ۪ٹھ نہ حظ چھُکھ ژٕے یوت عمل کران کینٛہہ، اَتھ حظ چھُ 1444 ؤری پٮ۪ٹھ عمل گٔمٕژ، مگر لُکھ ژٲے نہٕ ہسپتال۔ ژےٚ کیٛاہ کٔرٕتھ آز یِژھ عملہ کہِ یہِ ژھُنتھن ژےٚ کوٚت واتنٲیِتھ؟ تۄہہِ چھُنہٕ شاید مسلہٕ سمجھ یِوان، مسلہٕ سمجھِو۔ بہٕ ونہو نہٕ تۄہہِ، تُہۍ بدلٲیِو مسلک پنُن، تُہۍ بدلٲیِو پنٕنۍ جماعت، لیکن مسلہٕ چھُ چانہِ عملہِ سۭتۍ گژھِ نہٕ ییٚمِس نۄقصان واتُن۔ ژٕ کر عمل اللہ کی رضا کے لیے۔ یہِ چھُ تیُتھ زورٕ سان تُلان، ہُہ کوٚت چھُ واتان؟ أمِس چھُ آسان انف فی الماء و اسط فی السماء، کلہٕ زٔمیٖنس تہٕ زنٛگہٕ، تہٕ سُہ چھُکھ آسان نیوٗمُت واتنومُت ہسپتال۔ ڈاکٹر تہِ پریشان، یہِ کیٛاہ؟ دوٚپُکھ، ہتہٕ حظ، یہِ حظ آو عبادت گُزارا اکھ نٮ۪ماز پرنہِ، تہِ نہ حظ توٚر فِکرے، تٔمۍ کیٛاہ کوٚر، کتھ سۄنتس پٮ۪ٹھ کٔرٕن عمل، تٔمۍ حظ کرنو یہِ ژیٚنٛتھ کاوڑِ کُس۔ اگر یہِ ڈاکٹر بَٹہٕ آسہِ، دَپہِ، افسوس کی بات، تُہُنٛد نبی چھُ رحمت للعالمین بٔنِتھ آمٕتۍ، تُہۍ چھِوا تٔمۍ سٕے نبی سٕنٛز اُمت کہِ تۄہہِ دیُتوٕ حدیثس پٮ۪ٹھ عمل کران کران، تۄہہِ واتنووُ بیٛاکھ مُسلمان کوٚت؟ ہسپتال۔ یہِ نا ہیٚکہِ اسلام ٲسِتھ، یقیناً آسِوٕ تۄہہِ کینٛہہ نتہٕ کینٛہہ گڑبڑ موٗجوٗد۔ اور سُہ گڑبڑ کیٛاہ چھُ؟ یہِ انسان پریشان کرُن۔ یی چھا گژھان؟ ارے، گژھان چھا یِمے چیٖز کِنہٕ نہٕ؟ اگر چٲنِس اتھٕ تُلنس منٛز مقصد آسہِ اللہ کی رضا، ژٕ واتناوکھ نہٕ بیٚیِس تکلیف، کیازِ نٮ۪مازِ سۭتۍ بنکھ ژٕ پانہٕ انسان۔ اور نٮ۪مازِ چھُ وعدٕ یہِ، ان الصلاۃ تنہی عن الفحشاء وال، یہِ نماز چھِ انسانس لۄکٹیو گۄناہو نِش تہِ بچاوان، تہٕ ییٚمۍ یُس ییٚمِس دوٚگ دیُت دٲرِتھ، کتھ منٛز دیُتنس؟ امیُک مطلب چھُنہٕ یہِ نماز پرنہِ آمُت، یہ ایکسرسائز کا معاملہ ہے، یہ انتقام کا معاملہ ہے۔ اور اتھ انتقامس، اتھ فرسٹریشنس چھُ ناو دِوان سُنت۔ یہ سنت نہیں ہو سکتا، یہ گناہ ہو سکتا ہے، عبادت نہٕ کینٛہہ۔ خبر تُہۍ چھِوا میانہِ کتھِ سۭتۍ اتفاق گژھان؟ بہٕ ما چھُسو تۄہہِ کٲنٛسہِ تردید کران؟ مسلہٕ سمجھزیو۔ ییٚمِس یُس طریٖقہٕ پسنٛد چھُ، نبی سُنٛد سُنت زٲنِتھ، مگر کٲنٛسہِ ما واتنٲیِو تکلیف۔ بہٕ وَنہٕ تۄہہِ پننہِ زندگی ہُنٛد واقعہ، مےٚ چھَنہٕ پَے تُہۍ کیٛاہ سمجھو، مگر کَتھ کٔرۍزیو سمجھنٕچ کوٗشِش۔ یَتھ بستی منٛز بہٕ روزان چھُس، الحمدللہ، اَسہِ چھِ بستین منٛز حنفی برادری تہِ، اہل حدیث تہِ چھِ، جماعت اسلامی تہِ چھِ، مسجد چھِ سارنٕے ہٕنٛز، یہِ چھَنہٕ کٲنٛسہِ أکۍ سٕنٛز، کیٛازِکہِ اَسہِ چھُ سارنٕے اسلام۔ ہاں، کُنہِ جایہِ آسہِ علمی اختلاف، سُہ گوٚو تیُتھُے یُتھ ہشہِ تہٕ نۄشہِ پانہٕ ؤنۍ منٛز جنگ چھُ گژھان، یِہُنٛد جنگ گژھِ نہٕ ختم۔ البتہ اگر نۄشہِ نیٚبرِم کانٛہہ لیکھ کڑِ، تَمہِ ساتہٕ کۄس چھِ نٮ۪بر نیران؟ ہشہِ۔ ژےٚ کٔمۍ یہِ ووٚنُے؟ أمِس پٮ۪ٹھ چھُ میون حق، کاپی رایٹ چھُ مےٚ، ژٕ ہیٚکَکھ نہٕ کٔرِتھ۔ آ، نۄش چھِ دَگان کٔمِس؟ ہشہِ ماجہِ۔ اگر بیٛاکھ آیہِ وۄپَر باے، نۄش چھِ وۄتھان، أمِس پٮ۪ٹھ چھُ کاپی رایٹ مےٚ، ژٕ ہیٚکَکھ نہٕ کٔرِتھ، یہ تو اندر کی بات ہے۔ اَسہِ چھِ پانہٕ ؤنۍ علمی اختلاف، سۄ چھِ ہشہِ نۄشہِ لڑٲے۔ مگر بیٚیِمِس گژھو نہٕ أسۍ موقعہٕ دِنۍ۔ نیٚبرِس گژھو نہٕ أسۍ موقعہٕ دِنۍ پننِس پانس پٮ۪ٹھ۔ بہٕ چھُس پننہِ گرِ مسجد پاکس اندر، مغرب چھا کِنہٕ کیٛاہ، مےٚ چھُ پٔتۍ کِنۍ اہلِ حدیث سۭتی اکھ نماز پران۔ میں نے کبھی اس کو منع نہیں کیا۔ منع کیٛازِ کرو؟ اللہ کا گھر ہے، اس گھر میں مومن ہی آ سکتا ہے۔ چھُ پانہٕ ؤنۍ اختلاف، کوئی مسئلہ نہیں۔ یِم چھِ پٔتۍ کِنۍ چوٗنٛکہِ سورہ فاتحہ پران امامس پٔتۍ کِنۍ، میں نے منع نہیں کیا کہ ژٕ مہ پَر۔ البتہ مےٚ کوٚرُس یہِ چیٖز عرض کہِ ژٕ آس تھوڑا وارٕ وارٕ پران، چٲنۍ آواز چھِ مےٚ ٹکران، مےٚ چھُ تھوڑا گژھان آگے پیچھے۔ خیر، میں نے سمجھایا بڑا ہمدردی سان۔ أمِس آو نہٕ اَکہِ دۄہ یہِ مسلہٕ سمجھ کینٛہہ، بیٚیہِ دۄہ تہِ سمجھو مےٚ۔ تہٕ مگر أمۍ نسا مون۔ پتہٕ چھُ ڈاکٹرس پٮ۪وان علاج بدل طریٖقہٕ کرُن۔ گۄڈٕنیتھ چھُ ٹریٹمنٹ گژھان دوا پھلہِ سۭتی، دود ما بدلہِ۔ ییٚلہِ وۄنۍ بٕتھِ دود زیادٕ چھُ، اتھ چھِ پتہٕ لاسٹس پٮ۪وان سرجری کرٕنۍ۔ پتہٕ آوُس بہٕ ایز سرجن برونٛٹھ۔ مےٚ یُتھُے اللہ اکبر کوٚر، مےٚ پوٚر سورہ فاتحہ أکِس شاہس منٛز، زمہِ سُر أکِس شاہس منٛز تہٕ ووٚتھُس رُکوَس۔ ہُہ چھُ وۄنۍ الحمدللہ رب العالمینس پٮ۪ٹھٕے۔ مےٚ کوٚر نو ویٹ تہٕ نو لیٹ۔ کیٛاہ کوٚرُم؟ نو ویٹ تہٕ یہِ چھُ علاجُک اکھ طریٖقہٕ۔ یہِ چھُسو نہٕ تۄہہِ بہٕ اجازت دِوان، تُہۍ تہِ کٔرِو فتنہٕ ختم کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ نماز مُکمل گوٚو، أمۍ ووٚن مےٚ، دوٚپُن، "نماز گٔیی نہٕ۔" مےٚ دوٚپُس، "ژےٚ ہا کِنہٕ مےٚ؟" مےٚ دوٚپُس، "مےٚ پوٚر سورہ فاتحہ، ژےٚ آوُے نہٕ پرنہٕ۔" مےٚ دوٚپُس، "ژےٚ کیٛاہ آوُے وۄنۍ مسلہٕ سمجھ؟" مےٚ دوٚپُس، "مےٚ چھِ علمس پٮ۪ٹھ ییٖژاہ نظر، بہٕ ہٮ۪کہٕ اتھ حیلس پٮ۪ٹھ عمل کٔرِتھ، ژےٚ میلی نہٕ پٔتۍ کِنۍ۔ اگر أسۍ اختلاف ختم چھُ کرُن، ژٕ پَر، مگر تَمہِ طریٖقہٕ بُتھمِس گژھِ نہٕ تکلیف واتُن۔ ژےٚ چھُے سورہ فاتحہ پَرُن اللہ کے لیے، ژےٚ چھُے نہٕ کانٛہہ پریشان کرنہٕ خٲطرٕ۔" پتہٕ ووٚن تٔمۍ دوٚیمہِ دۄہہِ بعد، دوٚپُن، "اگر نہٕ ژٕ مےٚ یِہان کرِہکھ، بہٕ بدلاوٕ نہٕ۔" اور الحمدللہ، سُہ چھُ مےٚ پٔتۍ کِنۍ نماز پران، وۄنۍ چھُنہٕ سُہ یہِ حرکت کران، اور میں نے اس کو کبھی روکا بھی نہیں ہے۔ مےٚ دوٚپُس، اَسہِ چھُ بٮ۪مارِ علاج کرُن، اَسہِ چھُ بغاوتس علاج کرُن، اَسہِ چھُ نفرتس علاج کرُن۔ حدیثس چھنہٕ اَسہِ مخالفت کرٕنۍ۔ ژےٚ کوٚرُتھ أکِس حدیثس پٮ۪ٹھ عمل، ٹھیٖک بات ہے، لیکن یُس بیٚیِس حدیثس پٮ۪ٹھ عمل کرِ، اَسہِ چھنہٕ أمِس سۭتۍ لڑٲے کرٕنۍ۔ کیٛازِ؟ یہِ چھنہٕ أمِس پنٕنۍ کتھ کینٛہہ، یہ کلام ہے اللہ کے رسول کا۔ یہِ چھنہٕ چٲنۍ تہٕ میٲنۍ کتھ۔ ژٕ دپکھ مےٚ، ہے، مےٚ چھِ چٲنۍ نماز کھران، امیُک مطلب ژٕ چھُکھ نبی سٕنٛدِ نمازِ تردید کران۔ بہٕ ونے، مےٚ چھنہٕ چٲنۍ نماز پسند، ژٕ چھُکھ نہٕ مےٚ کڑان فرسٹریشن، ژٕ چھُکھ یہِ فرسٹریشن کٔمِس کڑان؟ رسول، پھر تو ایمان ہی ضائع ہو سکتا ہے۔ تۄہہِ آوا مسلہٕ سمجھ؟ امہِ پتہٕ یہِ گوٚو تکبیر تحریمُک مسلہٕ۔ اسہِ چھُ تکبیر تحریمس پٮ۪ٹھ عمل کرٕنۍ، یا تہٕ پھیکِس پٮ۪ٹھ کوٚتامتھ، اگر کیٛاہ آسہِ ؤلِتھ، ژادرِ پٔٹ، یا تہٕ ہٮ۪کو کنہٕ پھٮ۪ژن تام نِتھ، اتھ پٮ۪ٹھ تہِ چھُ گُنجٲیش، یا تہٕ امہِ علاوٕ کہِ یِم اونٛگجہِ گژھن قد برابر، یتھ پٮ۪ٹھ تُہۍ عمل کٔرِو، شریعت رُکاوِ نہٕ تۄہہِ۔ البتہ بُزرگن ہُنٛد سُہ طبقہٕ، نوجوانن ہُنٛد سُہ طبقہٕ، یِمن 20 ؤری، 25 ؤری، 30 ؤری وٲتۍ، اگر تِم کنہٕ پھٮ۪ژن تام تُلان چھِ، تِم والہوکھ نہٕ بۄن۔ یُس طبقہٕ بیٚیہِ طریٖقہٕ کران چھُ، تِمن ونو نہٕ، ہے، تۄہہِ چھُو مجبوٗری سب کوٚت کھسُن سانہِ جایہِ؟ نہ، تِمن دِیِو تتھ پٮ۪ٹھ عمل کرنہٕ، یِمن دِیِو، مگر لڑٲے چھنہٕ پانہٕ ؤنۍ کرٕنۍ۔ مےٚ ؤنیا کتھ ٹھیٖک کِنہٕ غلط؟ پٔکۍتو برونٛٹھ کُن۔ امہِ پتہٕ چھِ أسۍ پران کیٛاہ؟ ییٚمہِ ساتہٕ أسۍ اللہ اکبر کرو، امہِ پتہٕ چھِ پتہٕ أسۍ پٮ۪وان اتھٕ گنٛڈٕنۍ۔ گوٚو اتھٕ گنٛڈنس پٮ۪ٹھ تہِ بیٛاکھ مسلہٕ۔ وۄنۍ چھا نافہِ ہیوٚر کِنہٕ نافہِ؟ ارے بھائی، اتھٕ گنٛڈِو۔ معاملہٕ چھُ اتھٕ چھُ۔ اتھٕ گنٛڈنُک مقصد چھُ رۄبس برونٛٹھ کنہِ پنُن پان ذلیل کرُن۔ کیٛاہ کرُن؟ ییٚلہِ انسان کٲنٛسہِ بٔڑِس برونٛٹھ کنہِ کھڑا چھُ گژھان، سُہ چھا تمہِ ساتہٕ یِتھ کٲٹھۍ گنٛڈان؟ سُہ چھا تمہِ ساتہٕ ۂلِس تل یِتھ کٲٹھۍ تھاوان؟ یہِ چھُس نہٕ بہٕ کُنہِ، ییٚلہِ تہِ أسۍ کٲنٛسہِ بٔڑِس عہدٕ دارس برونٛٹھ کنہِ گژھان، ہمارا سر بھی جھک جاتا ہے، ہماری نگاہیں بھی جھک جاتی ہے، سانٮ۪ن اتھن ہٕنٛز حالت تہِ چھِ بدلان۔ سانٮ۪ن اتھن ہٕنٛز حالت تہِ چھِ۔ وۄنۍ اگر ژٕ ہیوٚر کُن تھایکھ، مگر ژےٚ آسی عاجزی گژھی ژےٚ آسٕنۍ۔ وۄنۍ دپکھ ژٕ، بہٕ کرٕ حدیثس پٮ۪ٹھ تہِ عمل، مگر بیٚیہِ چھُم جوڑ تہِ تُلُن۔ یہِ آسہِ نہٕ حدیث، یہ نفسی مرض ہو سکتا ہے، یہِ آسہِ نہٕ حدیثس پٮ۪ٹھ عمل۔ تیٚلہِ کیٛاہ چھُ؟ ترمذی شریفس اندر چھِ زٕ روایت، دۄنوَے چھِ صحیح حدیث۔ احناف یۄس حنفی برادری چھِ، تِم چھِ کتھ تل گنٛڈان؟ تِم چھِ تٔنِس تل گنٛڈان۔ تِمن دپو حدیث چھُوا، تۄہہِ تہِ چھُو حدیث۔ اگر حٲج صٲبس 50 ؤری وٲتۍ اتھ پٮ۪ٹھ عمل کرٕنۍ، ییٚمِس نیٚچوِس پزِ نہٕ مٲلِس سۭتۍ لڑٲے کرٕنۍ، ہے نہ، مےٚ وُچھ یہِ حدیث نافہِ ہیوٚر تہِ چھُ۔ ارے بھائی، یہِ تہِ ناو چھُ کُنہِ غلط چیٖزس پٮ۪ٹھ عمل کران، یہِ تہِ ہاو چھُ عمل کران خلوٗصہٕ سان، سُنتُک جذبہٕ زٲنِتھ، نبی سٕنٛز رحمت رٹنہٕ خٲطرٕ چھُ یہِ تہِ کتھ پٮ۪ٹھ عمل کران۔ وۄنۍ اگر ژےٚ اتہِ نٮ۪بر کوٚرتھن، یہِ پیٚیہِ شکس منٛز، یہِ دپہِ نہ چھُ وۄنۍ ہۄہے ٹھیٖک تہٕ نہ چھُ یہِ، اُمتس گوٚو۔ یہِ اُمتس، یِمو دۄیو بارنٮ۪ن ہٕنٛز یہِ لڑٲے گٔے بٔڑ بار اُمت گُمراہ۔ تِم چھِ دپان، اسہِ چھےٚ نٮ۪ماز پرنہِ، کیٛازِ؟ اتہِ چھِ لڑایہِ گژھان، اتہِ چھِ۔ اگر أسۍ گُنجٲیش دِمو اُمتس، ژٕ مشرق کِنۍ یِیَکھ، ژٕ مغرب کِنۍ یِیَکھ، ژٕ شمال کِنۍ یِیَکھ، ژٕ گژھکھ واتُن مگر کوٚت؟ خانہ کعبٕے۔ مقصد چھُ کوٚت؟ خانہ کعبہ۔ آسٲنی ژےٚ ہپٲری گژھی، آسٲنی گژھی، مگر مقصود ہونا چاہیے اللہ کی رضا۔ اگر ژےٚ رضا چھے نہٕ رۄب سٕنٛز مقصد کیٛاہ، پتہٕ کر ژٕ خبر کۭژاہ عمل، اللہ تعالیٰ دی نہٕ ژےٚ اتھ ثواب۔ تۄہہِ چھُوا کتھ سمجھ یِوان؟ لہذا نافہِ تل تہِ چھُ حدیث پاک موجود اور نافہِ پٮ۪ٹھ کنہِ تہِ چھُ، مگر اللہ کی رضا مقصود ہو۔ وۄنۍ دپہِ کانٛہہ، بہٕ چھُس حنفی، مفتی صٲب دپہِ، بہٕ چھُس حنفی، بہٕ چھُس کتھٮ۪ن گنٛڈان؟ نافہِ بۄن۔ بیٚیہِ سایڈٕ چھُ مےٚ بیٛاکھ بٲے اہلِ حدیث، بہٕ دِمہٕ فی الحال اہلِ حدیث۔ یہِ چھُ کُم زٕ بارٕنۍ، یِم چھِنہٕ تُہۍ کینٛہہ، نہ حنفی تہٕ نہ اہلِ حدیثٕے۔ یِم چھِ ییٚمِس مٲلِس کٔژ نیٚچوۍ؟ اکھ چھُ حنفی، بیٛاکھ چھُ اہلِ حدیث۔ اکھ چھُ نافہِ بۄنہٕ کَنہِ گنٛڈان، بیٛاکھ چھُ نافہِ۔ اگر خلوص تۄہہِ چھُو، تۄہہِ ستاوٕ نہٕ کٕہٕنۍ۔ مگر یُس یہِ حنفی بوے چھُ، یُتھُے أمۍ وُچھ اہلِ حدیث بوے مےٚ لرِ یِوان، یہِ حظ چھُ نٔر بیٚیہِ تہِ رژھا رژھا بۄن ترٛاوان، یہِ والہِ ہا کھورن تام، کٕہٕنۍ تہِ ضِد۔ مگر نرِ چھےٚ ژھۄچہِ، ہیٚکہِ نہٕ وٲلِتھ کینٛژھا، تہٕ یہِ ییٚمِس تچھُن تُلنہٕ خٲطرٕ چھُ اتھٕ کوٚت بیٚیہِ تہِ والان۔ ییٚمہِ ساتہٕ ییٚمۍ وُچھ حنفی لرِ، یہِ چھُ پننِس اتھس کیٛاہ کیٛاہ دِوان ہیوٚر ہیوٚر۔ یہِ کھالہِ ہا یہِ کوٚت؟ یہِ کرِ ہا وۄنۍ ہینڈس اپ تہِ کرِ ہا یہِ یِہنٛدِس نفرتس منٛز۔ مگر پتہٕ چھِ یِم حمامس منٛز بحث کران، مےٚ چھُنہ حدیث، یہِ چھُ دپان مےٚ چھُنہ حدیث۔ حدیث چھُس جنتس، حدیث چھُ نفرتس۔ تۄہہِ أکِس بیٚیِس کلہٕ دود تُلنہِ درٛٲیوٕ، کیٛاہ تُلنہِ درٛٲیوٕ؟ کلہٕ دٲدِس کتہِ چھِ دٔلیٖل؟ کلہٕ دٲدِس چھنہٕ دٔلیٖل۔ دٔلیٖل چھِ شریعتس، دٔلیٖل چھِ اسلامس، دٔلیٖل چھِ سکوٗنس، دٔلیٖل چھِ وقارس، دٔلیٖل چھنہٕ لڑایہِ۔ اکھ شخصا گرِ پوٚرُن کتاب بخاری شریف تُجُن، ابو داودس اندر چھِ روایت موجود۔ گرِ دوٚپُن، مےٚ ہسا چھُ اردوس منٛز PhD کوٚرمُت۔ ییٚمہِ ساتہٕ أمۍ سُنٛد اردو آو پتہٕ چیک کرنہٕ، دوٚپُن، مفتی صٲب، مےٚ حظ چھُ وٕنکیٚس اکھ پمفلیٹ برونٛٹھ کنہِ، تتھ چھُ اردوس منٛز لیکھِتھ آسان کیف، تے، الف، بے، جیم تہٕ ہے۔ کیٛاہ چھُس آسان لیکھِتھ؟ کیف، تے، الف، بے، جیم تہٕ۔ دوٚپُن، مےٚ حظ چھُ بُتھِ کنہِ کُتا بچہ۔ کیٛاہ چھُ؟ کُتا بچہ، تتھ منٛز چھُ مسلہٕ یہِ لیکھِتھ۔ مےٚ دوٚپُس، کُتا بچہ؟ تتھ منٛز کیُتھ مسلہٕ آسہِ لیکھِتھ؟ دوٚپُن، نہ حظ، یہِ چھُ 20 ورقن ہُنٛد پمفلیٹ۔ مےٚ دوٚپُس، اچھا، اچھا، اتھ چھُ اردوس منٛز ونان کتابچہ۔ کیٛاہ چھُ ونان؟ مگر اردوس منٛز چھِ أمۍ PhD آسان کوٚرمُت، ہپٲرۍ چھُ آسان ریسرچ کرنہِ درٛامُت تہٕ پوٚرُن کیٛاہ؟ کتابچس کیٛاہ پوٚرُن؟ کُتا بچہ۔ دوٚپُن، اتھ منٛز حظ چھُ حدیث پاک، رسول رحمت علیہ الصلوۃ والسلام فرمو، پننہِ زٔمیٖنُک آب مسا کٔرِو بیٚیہِ سٕنٛدِس زٔمیٖنس منٛز سٲراب، پننہِ زٔمیٖنُک آب مسا ترٛٲیِو بیٚیہِ سٕنٛدِس زٔمیٖنس۔ دوٚپُن، بہٕ حظ کرے اتھ حدیثس پٮ۪ٹھ عمل۔ دوٚپُس، ٹھیٖک چھُ۔ یُتھُے وۄنۍ نٮ۪نٛدٕ کال آو، تھٔج کال آو، یہِ حظ چھُ باپتھٕر، بۄنہٕ کنہِ چھُس پیٚتٕر۔ أمِس چھُ ینُد چھُ پٮ۪ٹھٕ وسان، سُہ چھُ کٕہٕنٛدِس ڈوٗرِس گژھان۔ ییٚلہِ وۄنۍ یہِ ڈوٗر بٔرِتھ کھوٚت، وۄنۍ کٔمِس چھُ رٹُن؟ ٲبیان چھُ سُہ تہِ دِوان۔ مگر ییٚمہِ ؤری چھُ نیٚچوٗ درٛامُت ابو داوٗد کژھس تل ہٮ۪تھ، گیٖنٛتۍ نکھس پٮ۪ٹھ، بیٚیہِ کٔہے ہٮ۪تھ۔ أمِس چھِ پَے، یَتھ حدیثس پٮ۪ٹھ چھِ مےٚ مُکمل عمل کرٕنۍ۔ یُتھُے پیٚتٕر چھُس دَپان، آب کھوٚتُے ژےٚ وۄنۍ تہٕ وۄنۍ دِ مےٚ، دوٚپنَس، کُلیتن۔ أمۍ دوٚپُس، مٲلۍ پیٚترن وجہ؟ دوٚپنَس، حدیث رسول چھُ، حضوٗرو فرموو، پننہِ زٔمیٖنُک آب گژھِ نہٕ بیٚیہِ سٕنٛدِس زٔمیٖنَس ترٛاوُن۔ بہٕ کِتھ کٲٹھۍ کرٕ اَتھ حدیثس مُخالفت؟ أمۍ پیٚترن دوٚپُس، تہٕ بہٕ چھُس اَن پڑھ، مگر مےٚ نا چھُ باسان یہِ آسہِ حدیثُک مطلب۔ ہے، بہٕ کتہِ مانے، ترجمے چھُ یی لیکھِتھ۔ مےٚ چھُ کوٚرمُت PhD، بالکل چھُ، بالکل وٲڈ باے وٲڈ چھُ یی لیکھِتھ، بہٕ کتہِ مانے؟ أمۍ اَن پڑھ پیٚترن ووٚنُس، دوٚپنَس، أسۍ ہے سٲری مولوی ٲسۍ ونان رسول رحمت چھُ رحمت للعالمین صلی اللہ علیہ۔ تمیُک مطلب گٔے، تِم دِین نہٕ اَسہِ مٲلۍ پٔترن پانہٕ ؤنۍ لڑٲے تُلِتھ۔ تٔمۍ غٲرن غٲر لٔگۍ پننِس سیٖنس سۭتۍ، اَسہِ کتہِ دی سُہ پانہٕ ؤنۍ لڑٲے تُلِتھ؟ یہِ نا آسہِ مطلب حدیثس۔ ہے، بہٕ مانہٕ نہٕ کینٛہہ، مےٚ چھا 15 ؤری ضایع کٔرمٕتۍ؟ ژےٚ نا چھِتھ ضایع کٔرمٕتۍ، مگر یُس امہِ فیلڈُک مٲہِر چھُ، تٔمِس زن پرٛژھو۔ نہ، مولوین چھُنہٕ پرٛژھُن، تِم چھا سانہِ کھۄتہٕ زیادَے عقل مند؟ ارے بھائی، ژےٚ چھُتھ کُنہِ ڈپارٹمنٹس منٛز کٔرمٕژ، ژٕ چھُکھ تَمہِ ڈپارٹمنٹُک سپیشلسٹ، ژٕ چھُکھ تَمیُک مٲہِر۔ مگر دیٖن پرن وٲلۍ چھِ علماء، أسۍ پرٛژھو تِمن، اَسہِ کیٛاہ حرجہٕ چھُ؟ وۄنۍ گژھو نہٕ تور کینٛہہ، فونس پٮ۪ٹھٕے کرو۔ مفتی صٲب، السلام علیکم ورحمۃ اللہ۔ اَسہِ حظ مسلہٕ یِتھ کٲٹھۍ، حدیث پاک حظ ابو داؤدس منٛز، حدیث نمبر حظ یہِ، اتھ حظ چھُ ترجمہٕ یِتھ کٲٹھۍ نیران۔ مےٚ ؤنۍ تو، رسول رحمت دِیا اَسہِ مٲلۍ پٔتھرن لڑٲے تُلِتھ؟ مفتی صٲبن دوٚپ، امہِ حدیثُک مطلب چھُنہٕ یہِ، بوٗزِو امیُک مطلب کیٛاہ چھُ۔ اصل چھُ اتتھن مسلہٕ آمُت بیان کرنہٕ طلاقُک۔ کمیُک؟ طلاقُک تعلق چھُ مہنیِس سۭتۍ، یعنی کہِ مہرازس سۭتۍ۔ طلاقُک تعلق چھُ خاندارنہِ سۭتۍ، یعنی کہِ مہرنہِ سۭتۍ۔ یۄس یہِ خاندارِنۍ چھِ، قرآن پاکن کوٚر بیان، نساؤکم حرث لکم فأتوا حرثکم أنیٰ شئتم۔ او مہرازو، تُہنٛدِ خاندارنہِ چھِ تُہنٛدِ خٲطرٕ زٔمیٖن ڈوٗرۍ۔ کیٛاہ چھِ؟ وٕچھِو لڑکین ہُنٛد عزت کِتھ کٲٹھۍ بچوو پروردگارن تہِ رسول رحمت علیہ الصلوۃ۔ یِم جنسی مسٲیِل تعبیٖر کیٛاہ کٔرٕکھ استعمال؟ تُہنٛزٕ گرٕ واجہِ چھِ تُہنٛدِ خٲطرٕ کیٛاہ؟ زٔمیٖن ڈوٗرۍ۔ اور تُہۍ مہراز چھِو تَمہِ خٲطرٕ گرٛیٖسۍ۔ یہِ گرٛیوٗس دۄہلہِ یی زٔمیٖنس پٮ۪ٹھ، ویل اینڈ گُڈ، راتھ کیُتھ یی، ویل اینڈ گُڈ، زوال ٹایمس یی، أمِس چھَنہٕ کانٛہہ ممٲنیت، یہِ مُلک چھُ بالکل آزاد، ژٕ ہیٚککھ کُنہِ ساتہٕ تہِ اوٚتتھن گٔژھِتھ۔ اَمہِ پتہٕ اگر خدا نخواستہٕ دۄن بٲژن درمیان اختلاف گوٚو، ییٚتہِ چھُ مہراز گۄڈٕنیتھٕے طلاقس پٮ۪ٹھ واتان۔ کوٚت؟ پتہٕ ونان مفتی صٲبس، مےٚ ٲس شرارت، آز تام کٔمۍ دیُت مایہِ منٛز طلاق؟ طلاقٕے کیٛازِ دیُتُتھ ژےٚ؟ شرارتس منٛز ہیٚککھ تٔمِس کاہہِ دب تہِ ژھٕنِتھ، ہیٚکہِ ہس نہٕ ژھٕنِتھ؟ سُہ ژھُنتھس نہٕ کینٛہہ، بدرت تہِ ؤنِتھ۔ أسۍ نہ حظ چھِ اتھ چیٖزس اجازت دِوان۔ یعنی کہِ یہِ ہیٚکہِ ہا تہِ چیٖز تہِ، کھکھڑِ تہِ کَڑِ ہَس، تہِ کوٚرُن نہٕ، أمۍ کیٛاہ دیُت ڈایریکٹ؟ اَمیُک مطلب چھُکھ ژٕ شرارتُک بہانہٕ وَنان، ژٕ چھُکھ سمجھان اوسمُت، ژےٚ کیٛاہ ووٚنُتھ؟ ژےٚ چھِ ٲسمٕتۍ 10 آپشن، تہٕ ژےٚ کیٛازِ کٔرِتھ 10 منٛز نَو ایوایڈ، تہٕ اَتہِ کیٛاہ روٚٹُتھ ژےٚ؟ طلاقٕے۔ اس کا مطلب تو سمجھتا ہے کہ میں نے کیا کیا ہے۔ وۄنۍ چھُکھ ژٕ یژھان مفتی صٲب کرِ ہا نرمی تہٕ میانہِ غلطی نیرِ ہا گُنجٲیش۔ ارے بھائی، ایسا نہیں ہو سکتا ہے، آپ نے غلطی کی ہے، آپ نے سزا بھگتنا ہے۔ وۄنۍ اگر دۄن بٲژن منٛز اختلاف گوٚو، خاندارِنۍ درٛاے نافرمان، شریعتُک قانوٗن چھُ فعظوہن، یِمن کٔرِو نصیحت، کیازِ یہِ تہِ چھُ تُہنٛدِ منٛزٕے اکھ قوم۔ ییٚلہِ ژےٚ گژھی غلطی، ژےٚ چھُے مول نصیحت کران بدلاونہٕ خٲطرٕ۔ اگر چانہِ گرٕ واجنہِ کانٛہہ غلطی گٔے، گۄڈٕنِچ کٲم کیٛاہ چھِ؟ أمِس کیٛاہ کر؟ مُمکِن چھُ نصیحت سۭتۍ ما یی پتھ، کیازِ ژےٚ چھے مقصد یہِ گژھِ ٹھیٖک روزٕنۍ، ژےٚ چھے نہٕ یہِ مقصد مارٕنۍ۔ کر نصیحت۔ اگر نصیحت کارگر گٔے تہٕ گوٚو مسلہٕ حل۔ اگر نہٕ، نہ حظ مفتی صٲب، یہِ حظ چھُ تھوڑا حٔج پہم زیادَے، تیٚلہِ کیٛاہ گوٚو؟ واہجروہن فی المضاجع، بستر کٔرِو الگ الگ۔ بہٕ چھُس أزکِس دورس منٛز ونان تہٕ موبایل تہِ نیٖزیوس۔ کیٛازِ؟ کیٛاہ نیٖزیوس؟ اگر بستر الگ چھُ کرُن، مگر کیٛاہ تہِ نیٖزیو؟ موبایل تہِ۔ کیٛازِ؟ مقصد چھُ سمجھاوٕنۍ۔ تٔمِس چھُ موبایل سۭتۍ، یہِ یژھِ تہٕ تہِ، یہِ ٲسۍتن مہرازٕے بیٚیہِ طرفہٕ۔ ییٚمہِ ساتہٕ بستر الگ گژھِ، أمِس لڑکی چھُ گۄڈٕنیُک مُصیبت شروع گژھان۔ أمۍ سٕے خاندار سٕنٛدِ خٲطرٕ ژھُن أمۍ مول موج تہِ ترٲیِتھ، بیٚنہِ بٲے تہِ، ہر کانٛہہ رشتہٕ دار۔ آز ووت حال یوت، یہِ خاندار چھُنہٕ مےٚ پننِس بسترس منٛز یِنہٕ دِوان، اس سے بڑھ کر کیا مصیبت ہو سکتی ہے؟ خبر یہِ چیٖز ما کرِ لڑکی آماد، مےٚ پزِ نہٕ غلطی کرٕنۍ، سُدرِ۔ وۄنۍ اگر یہِ زیادٕ ہُمہِ قومٕچ ٲس، یہِ چھَنہٕ سُدرن خٲطرٕ تیار، شریعتن فرموو واضربوہن، رژھا کٔرِہُس پِٹٲے تہِ، مگر مۄٹگُزار واتنٲوزیون نہٕ۔ پِٹٲے کٔرِہُس ادبہٕ خٲطرٕ، پِٹٲے کٔرزیوس نہٕ۔ أکۍ ٲس رٔٹمٕژ خاندارِنۍ کھورن تل تہٕ کرٛیژھِ سۭتۍ ٲسٕن دٔجمٕژ۔ کَمہِ سۭتۍ؟ اور بڑٕ امانتہٕ سان تٔمِس نمبر تٲرمٕتۍ اصٕل پٲٹھۍ۔ سۄ تہِ ٲس بڑٕ چالاکٕے، سۄ گٔے تھانس پٮ۪ٹھ، تٔمۍ تارنٲے تتہِ کٔمِس پتہٕ نمبر۔ مقصد چھِ لڑکی سمجھاوٕنۍ، سۄ چھَنہٕ مارٕنۍ مقصد۔ ہے، شریعتن چھُنہ دوٚپُن مار دیُن، تٔمۍ چھُ ووٚنمُت مار دیُن، مگر زہر دیُن نہٕ۔ یہِ ژےٚ أمِس قہر چھُتھ ژھُنمُت کٔرمٕتۍ، یہِ چھُنہٕ شریعتن اجازت دیُتمُت۔ شریعتن چھُ بیان کوٚرمُت، مندلن دیٖہُس چوب، مازس دیٖہُس چوب۔ مقصد چھُ أمِس گژھِ نصیحت میلٕنۍ، مارٕنۍ چھَنہٕ، کیٛازِ یہِ چھُ چانہِ عزتُک حصہٕ۔ ژٕ کِتھ کٲٹھۍ کرکھ برداشت؟ اتھٮ۪ن چھَنہٕ چٲنۍ خاندارِنۍ، یہِ زن ٲس پگاہ چٲنۍ کوٗر، تٔمۍ کٔر یِژھ غلطی، ژٕ یژھکھا چون زامتُر دِ چانہِ کورِ یِتھ کٲٹھۍ چوب؟ نہ حظ، کُلیتن نہ، اَسہِ چھُ قانوٗن ییٚتہِ، اتھ اس بیٹی کے لیے بھی کوئی قانون موجود ہے۔ یہِ کٔژِم کتھ گٔے؟ ترٛیٚیِم۔ اگر نہٕ یہِ تہِ کارگر گٔے کینٛہہ، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ سوٗزِہُکھ، فابعثوا حکما من اہلہ و حکما من اہلہا، لڑکی ہٕنٛدِ طرفہٕ یِیِو کینٛہہ، لڑکہٕ سٕنٛدِ طرفہٕ یِیِو، یِمن چھُ تھوڑا پانہٕ ؤنۍ صلاح دیُن کٔرِتھ۔ مگر یِم گژھن عقل مند آسٕنۍ، یِم گژھن نہٕ عقلہِ روٚس آسٕنۍ۔ أڑۍ چھِ تِم آسان، ہو، أسۍ نیرو، یِمن نا چھُ یہِ رشتہٕ ناو دَرِ، ہتو دَررٲیِو، کیٛازِ دَرِ نہٕ؟ نہ، نہ، یہِ دَرِ نہٕ۔ تِم چھِ نیران گرِ وضوٗ کٔرِتھ کَمہِ خٲطرٕ؟ یہِ دَرِ نہٕ رشتہٕ۔ یِم ہی انسان ما بُلٲیِکھ مجلس منٛز، تُہۍ أنِوکھ تِم دردٕ وٲلۍ، یِمن یہِ مقصد آسہِ کہِ یِہُنٛد یہِ پھُٹمُت رشتہٕ گژھِ کیٛاہ گژھُن؟ تِم أنۍزیوکھ، بیوقوٗف أنۍزیوکھ نہٕ۔ وۄنۍ أنِکھ زِٹھۍ تہِ، مگر یِم نہ حظ چھِ نزدیٖک گژھان، غلطی چھِ برقرار۔ وۄنۍ چھِ شریعت ونان مہرازس، وۄنۍ دِ پننہِ خاندارنہِ اکھ طلاق، مگر پٲکی ہٕنٛدٮ۪ن ایامن منٛز أمِس سۭتۍ گژھِ نہٕ فزیکلی رِلیشن آسُن قٲیِم گوٚمُت، جنسی تعلق گژھن نہٕ آسٕنۍ قٲیِم گٔمٕتۍ۔ ژٕ دِ أمِس پٲکی منٛز کٔژِ لٹہِ طلاق؟ اکہِ پھِرِ۔ یہِ درٛاے نہٕ وۄنۍ نکاح منٛز، طلاق تہِ پیوٚو، مگر نکاح پھُٹ نہٕ وُنہِ۔ امہِ سۭتۍ کیٛاہ گوٚو؟ وۄنۍ ما گژھِ أمِس عبرت، ہے تاوَنٕے پیوٚو، مےٚ کیٛاہ لوٚگ؟ طلاق۔ مول موج کیٛاہ وَنٮ۪م؟ قبیٖل کیٛاہ وَنٮ۪م؟ رِشتہٕ دار کیٛاہ وَنٮ۪م؟ خبر وۄنۍ ما یِیَس ندامت، یہِ ما ہیٚیہِ خاندارس معٲفی، بہٕ نہ حظ کرٕ وۄنۍ یہِ غلطی۔ یوٚتامَتھ آیا کَتھ سمجھ؟ اَمہِ پتہٕ قانوٗن کیٛاہ چھُ؟ والمطلقات یتربصن بانفسہن ثلاثة قروء۔ اگر کٲنٛسہِ بٔچی طلاق لوٚگ، کیٛاہ لوٚگُس؟ طلاق۔ یہِ چھُ وُنہِ نکاحس منٛزٕے، نکاح گوٚو نہٕ ختم۔ اگر یہِ پیٖرڈ واجِنۍ چھِ، بہٕ چھُسو تۄہہِ ہُہ مسلہٕ سمجھان، ابو داؤد، سُہ چھُوا تۄہہِ ذہنس منٛز؟ ہاں، ییٚلہِ أمِس لڑکی طلاق اکھ لوٚگ یا زٕ، لفظِ طلاق، لفظِ طلاق، ہُہ نہٕ کینٛہہ، مےٚ ژھٕنِکھ ترٛٲیِتھ، نیر ژےٚ کھُلا، نیر مےٚ ژھٕنِکھ دفعہ کٔرِتھ، یہِ لفظ نہٕ، بلکہِ کیٛاہ لفظے؟ ژےٚ طلاق۔ اکہِ لٹہِ ووٚننس یا کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ یہِ لفظ آو وننہٕ، شریعت چھُ بیان کران، وُنہِ گوٚو نہٕ نکاح ختم کینٛہہ، وُنہِ چھُ یہِ نکاحس منٛزٕے۔ کۭتِس کالس؟ ییٖتِس کالس نہٕ أمِس طلاق لگنہٕ پتہٕ ترٛےٚ پیٖریڈ یِن۔ کٔژ؟ ترٛےٚ پیٖریڈ گٔے مُکمل، یہِ درٛاے نکاح منٛز ژھۄپہٕ کٔرِتھ نٮ۪بر۔ امہِ پتہٕ اگر لڑکس احساس گوٚو، أسۍ گژھو یِکوٹے روزٕنۍ، تیٚلہِ کیٛاہ چھُ کرُن؟ نوٚو نکاح۔ وۄنۍ اگر یِم ترٛےٚ پیٖریڈ مُکمل گٔے نہٕ، ہپٲرۍ فرموو قرآنِ پاکن أمِس کورِ، یہِ چھِ خاندار سٕنٛدِ خٲطرٕ زٔمیٖن ڈوٗر۔ مہرازس آو وننہٕ، یہِ چھُ گرٛیوٗس۔ گرٛیوٗس گوٚو زٔمیٖنس پٮ۪ٹھ، أمۍ چھوٚکھ بیول تتھ منٛز، جنسی تعلق گٔے قٲیِم، اتھ زٔمیٖنس منٛز گوٚو اکھ آبہٕ قطرٕ جمع۔ گوٚوا جمع کِنہٕ نہٕ؟ یِم ترٛےٚ پیٖریڈ ختم گژھنہٕ برونٛٹھ یہِ لڑکی ہیٚکہِ نہٕ بیٚیہِ جایہِ نکاح کٔرِتھ۔ اگر أمۍ بیٚیہِ جایہِ نکاح کوٚر خدا نخواستہٕ، پتہٕ آو بیٛاکھ مہراز، تٔمۍ کوٚر أمِس سۭتۍ جنسی تعلق قٲیِم، آب چھُنہ آلریڈی موٗجوٗد، ہُمۍ سُنٛد آب تہِ گوٚو کوٚتتھن جمع؟ گوٚو أکۍ سُنٛد آب گوٚو بیٚیِس تہٕ بیٚیہِ سُنٛد آب گوٚو۔ اتھ کیٛاہ واتہِ نۄقصان؟ پگاہ یُس اتھ پوش کھسہِ، یہِ چھا ییٚمۍ سُنٛد کِنہٕ یہِ چھُ ہُمۍ سُنٛد؟ رسولِ رحمت فرموو، میٲنِس اُمتس گژھِ نہٕ یُتھ ہیوٗ الزام لگُن۔ أمِس بچہٕ سُنٛد عزت بچاونہٕ خٲطرٕ، أمِس کورِ ہُنٛد رحم بچاونہٕ خٲطرٕ، حضوٗرو فرموو، اکہِ زٔمیٖنُک آب گژھِ نہٕ سٲراب گژھُن بیٚیِس زٔمیٖنس۔ نیٚچوِس کیٛاہ آو سمجھ؟ گیٖنٛتۍ نکھس، ابو داؤد کتھس، بڑِ بابا ییٚتہِ نا تری آب۔ ارے بھائی، مسئلہ وہ نہیں ہے۔ رسولِ رحمت چھُ طلاقُک مسئلہٕ ہیٚچھناوان۔ نوجوانن کیٛاہ سمجھ؟ شاید چھُ یہِ مسئلہٕ ہُہ چیٖز۔ پتہٕ ووٚنُس أمۍ پیٚترن، بہٕ اوسَے نا ژےٚ یی ونان، سون نبی ناو دِیہِ اَسہِ مٲلۍ پٔتھرن لڑٲے تُلِتھ، اتھ آو اَسہِ یہِ بدل کیٛاہ تامَتھ مطلب۔ وۄنۍ اوسُکھ ژٕ مےٚ دۄہے کھوژان، مےٚ چھُ PhD کوٚرمُت، وۄنۍ توٚر یہِ فِکرِ، یہِ ہسا ماس پرموشن کیٛاہ چھِ ژےٚ حٲصِل گٔمٕژ؟ ژےٚ نا چھُ تتہِ حٲصلہ پٲصلہ کوٚرمُت۔ یِمے چیٖز گٔے سٲنِس معاشرس اندر۔ ہم نے بات کو آدھا کیا پڑھا، امت کو ہم نے گمراہ کر دیا۔ ژےٚ آوٕے آز کانٛہہ حدیث برونٛٹھ کُن، ژٕ مَنہِ جلدی فٲصلہٕ کہِ چون مول چھُ گمراہ۔ نہ، یہِ غلطی مہ کر ژٕ۔ ممکن چھُ ژےٚ آوٕے بیٛاکھ پہلو أتھۍ، مگر چٲنۍ مٲلۍ چھِ 50 ؤری ہٮ۪تھ أکِس الگ پہلوس پٮ۪ٹھ عمل کٔرمٕژ، اور سُہ پہلو تہِ چھُ حدیث کُہُنٛد، محمد عربی علیہ الصلوۃ۔ کتھ چھا ٹھیٖک کِنہٕ گۄبیر گوٚو؟ امہِ پتہٕ ییٚمہِ ساتہٕ أسۍ اتھٕ گنٛڈان چھِ، امہِ پتہٕ چھِ أسۍ پران کٲم اکھ، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک ولا الہ۔ گوٚو یِمن بارنٮ۪ن دۄن لڑٲے۔ ؤنِو سا، کُنزِ بدلہٕ کیٛاہ چھُ پرُن؟ أکۍ بٲے دوٚپ، اللہم باعد بینی بین خطایا کما باعدت بین الشرق والمغرب کما ینقی الثوب الدنس۔ یہِ تہِ چھُ حدیث پاکن منٛز آمُت کُنزِ بدلہٕ۔ سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک ولا الہ، یہِ تہِ چھُ حدیث پاکن منٛز آمُت۔ یعنی کہِ أکِس بٮ۪مارِ چھِ زٕ علاج۔ أکِس بٮ۪مارِ چھِ، أمِس بٮ۪مارس چھُ پریشان گژھُن۔ اگر نہٕ یہِ دوا میلیوس، ہُہ میلٮ۪س، ہُہ میلیوس نہٕ تہٕ یہِ میلٮ۪س۔ یہِ چھا یِہِنٛدِ خٲطرٕ آسٲنی کِنہٕ سختی؟ اگر مارکیٹس منٛز اتھ دٲدِس اکوے دوا چھُ، وقتس پٮ۪ٹھ میلیو نہٕ أمِس سُہ دوا، گوٚو نہ پریشان؟ وٕچھِو رسولِ رحمت علیہ الصلوۃ والسلام ہُنٛد کوٗتاہ تعلق چھُ یتھ اُمتس سۭتۍ۔ حضوٗرو تھٲیی چانہِ عملہِ کٔژ علاج؟ مگر یہِ علاج چھُ کرُن علاج پٲٹھۍ۔ اگر کٲنٛسہِ دوا چھُ کھیوٚن، سُہ کپٲرۍ چھُ کھٮ۪وان؟ اگر کٲنٛسہِ نکواڑیو کِنۍ لوٚگ برُن، یہِ کوٚت چھُ واتناوُن؟ واتہِ نا بیٚیہِ تہِ ہسپتالٕے۔ کھٮ۪نس چھُ وتھ پنٕنۍ۔ کانٛہہ دپہِ ہے، یتھ تہِ چھُ زوٚد، کنس تہِ چھُ زوٚد۔ آز تام وٲتۍ 1200 ؤری ٲسہٕ کِنۍ کھٮ۪وان، آز کھٮ۪مو کپٲرۍ؟ کنو کِنۍ۔ أمِس کیٛاہ وَنہِ دُنیا؟ دَپنس، ژےٚ چھُے مینٹل ہسپتال گژھُن ڈاکرِ منٛز آب سارنہٕ خٲطرٕ، ژےٚ چھُے علاج تی، ژےٚ چھُے نہٕ ییٚتہِ علاج۔ کیوں آپ نے قانون بدل دیا ہے؟ تو رسولِ رحمتو چھُ کُنزِ خٲطرٕ زٕ طریٖقہٕ تھٲومٕتۍ، اکھ گوٚو سبحانک اللہم، بیٛاکھ گوٚو اللہم باعد۔ یُس وۄنۍ سبحانک اللہم، یہِ چھُ مۄختصر، یہِ چھُ یِمن بُزرگن گوٚمُت یاد۔ وۄنۍ اگر ژٕ مٲلِس دَپکھ، نہ نہ نہ، یہِ چھُنہٕ پَرُن، بدل دِس یاد کٔرِتھ، سُہ گژھِ نہٕ تٔمِس قبرِ ہٕنٛدِس بٔٹھِس تام یاد۔ یۄس وۄنۍ تٔمِس یاد اوس، سُہ تہِ گژھٮ۪س کیٛاہ؟ مٔشِتھ، نہ تھوٚوتھن ہورُک، نہ تھوٚوتھن۔ وۄنۍ کُس رحم کوٚرُتھ ژےٚ پننِس مٲلِس پٮ۪ٹھ؟ اگر ژےٚ ہمدرد چھُے بنُن پننِس مٲلۍ سُنٛد، یہِ اوس دیٖنس پٮ۪ٹھ پٔکِتھ، أمِس کٔرۍزِ ژٕ بیٚیہِ کھۄرن مۄٹھا، بیٚیہِ پکنٲوزٮ۪ن۔ مگر ژےٚ ووٚنُتھ أمِس گۄڈٕنیُک فتوا، ژٕ چھُکھ نہٕ ٹھیٖک پران، ژےٚ چھُے اَمہِ بدلہٕ کیٛاہ پرُن؟ اَمیُک مطلب، رسولِ رحمتن ہٕنٛدِ دورٕ پٮ۪ٹھ آز تام یہِ اُمت ٲسا سٲرٕے گُمراہ تیٚلہِ؟ ییٚتہِ چھُنہ کانٛہہ مومنٕے بچومُت، ییٚتہِ بچو کٔشیٖرِ منٛز ژٕے اَکُے مومن۔ یہِ تنگی کڑ دِل منٛز نٮ۪بر، یوٗت مہ گژھ ژٕ تنگ دِل۔ اتھ چھِ زٕ علاج تھٲمٕتۍ عظمت وٲلۍ پیغمبر محمد عربی علیہ الصلوۃ۔ وۄنۍ گژھوٕ تۄہہِ سوال، نہ حظ، ہُہ کتھٮ۪ن پرو تہٕ یہِ کتھٮ۪ن پرو؟ بالکل، ییٚتھٮ۪ن فرض نماز آسہِ، فرض نمازِ منٛز چھِ ذِکِر کم، فرض نمازِ منٛز چھِ ذِکِر، نفلن منٛز چھِ ذِکِر زیادٕ۔ أسۍ چھِ عموٗماً دپان، فرضس منٛز ہیٚکہِ انسان سبحان اللہ، سبحان ربی العظیم، سبحان ربی الاعلیٰ کم از کم کٔژِ لٹہِ پٔرِتھ؟ یُتُے پزٮ۪س پرُن۔ ممٲنیت چھَنہٕ زیادٕ پرنس، مگر امامس پزِ نہٕ زیادٕ زیچھر دیُن، پٔتۍ کِنۍ ما گژھِ لُکن تکلیف۔ یہِ دپہِ بہٕ پرٕ 150 لٹہِ، بظٲہِر کوٚر نہ گۄناہ کِنہٕ ٹھیٖک کوٚرُن؟ نہ نہ، ٹھیٖکٕے کوٚرُن۔ کیٛازِ سبحان ربی العظیم چھُنہ پران، بظٲہِر ما چھُ گۄناہ کران؟ مگر اگر أمِس پٔتمٮ۪ن ہُنٛد تکلیف سمجھ یِیہِ، تِمن کۭژاہ اذیت چھِ واتان، وۄنۍ چھِنہٕ تِم اتھ عبادتس خلوص سان کران، وۄنۍ چھِنہٕ تِم مجبوٗرن رکوٗعس منٛز۔ اگر تِمن قانوٗن اختیار دِیہِ ہا، تِم لگاوہن وۄٹہٕ کپٲرۍ؟ مگر تِمن چھُ ووٚنمُت پیٖرن، ژٕ نا ہیٚککھ نٮ۪مازِ منٛز نٮ۪بر نیٖرِتھ، تِمن چھُ کمبر پھٕٹان۔ شریعت چھُ امامس ونان، یہِ زیادتی مہ کٔرِو اُمتس سۭتۍ۔ ہاں، تیٚلہِ کیٛاہ؟ اگر یہِ نوجوان کُنہِ زٔنۍ نماز پرِ، یہِ بُزرگ پرِ کُنہِ زٔنۍ نماز، أمِس چھُ پننہِ صحتُک پانس خیال، بہٕ کۭتِس کالس ہٮ۪کہٕ کھڑا روٗزِتھ، بہٕ کۭتِس کالس ہٮ۪کہٕ پتھر روٗزِتھ۔ یہِ پرِ سبحانک اللہم بجایہِ ہۄکھ تسبیح، أمِس چھِ پَے اگر مےٚ یوٗتاہ ٹایم لوٚگ، مےٚ نا گژھِ پریشٲنی، یہِ ہیٚکہِ تَتھٮ۪ن پٔرِتھ۔ مگر ییٚمہِ ساتہٕ فرضٕچ کَتھ آیہِ، تَمہِ ساتہٕ پَزِ أمِس ذِکِر کیٛاہ کَرٕنۍ؟ مۄختصر، تاکہِ یِہُنٛد جسم گژھِ نہٕ پامال گژھُن۔ گٔیا دۄنوٕنی حدیثن پٮ۪ٹھ عمل؟ وۄنۍ کیٛاہ لڑٲے روٗز اَتہِ؟ اَمہِ پتہٕ کیٛاہ چھِ أسۍ پران؟ اَمہِ پتہٕ چھِ أسۍ پران، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ چھِنا پران أسۍ یہِ؟ اعوذ باللہ۔ احادیثن منٛز چھُ آمُت ژور چیٖز ٲسۍ رسول رحمت علیہ الصلوۃ والسلام وارٕ وارٕ پران۔ اکھ ٲسۍ پران اعوذ باللہ وارٕ وارٕ، بیٚیہِ ٲسۍ پران بسم اللہ وارٕ وارٕ، بیٚیہِ ٲسۍ پران سبحانک اللہم وارٕ وارٕ، بیٚیہِ تہِ چھُ بیٛاکھ چیٖز، تتھ منٛز چھُ اعوذ باللہ تہِ تہٕ بسم اللہ تہِ۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، مےٚ پٔر رسول رحمتن پٔتۍ کِنۍ تہِ نماز، ابو بکر صدیقن ہٕنٛدِس دورس منٛز، تِہنٛدِس خلافت کِس دورس منٛز تِمن پٔتۍ کِنۍ نماز، فاروق اعظم رضی اللہ عنہم اجمعین تِمن پٔتۍ کِنۍ نماز، مگر مےٚ وٕچھ نہٕ یِم زٕہٕے تہِ بسم اللہ الرحمن الرحیم زورٕ پران۔ کیٛاہ وٕچھُم نہٕ زورٕ پران؟ وۄنۍ اگر کُنہِ جایہِ کُنہِ رِوایتس منٛز آمُت چھُ بسم اللہ کُنہِ ساتہٕ زورٕ پرنہٕ، یہِ چھُ تعلیٖم خٲطرٕ۔ فاروق اعظم پرنو اکہِ دۄہ پیشِن نماز۔ کیٛاہ پرنوکھ؟ پیشنس منٛز چھُوا تُہۍ درۄبہٕ گامہِ قرات کران وارٕ وارٕ کِنہٕ زورٕ؟ چھُنہ وارٕ وارٕ کران؟ فاروق اعظم یُتھُے مصلاہس پٮ۪ٹھ کھٔتۍ، یِمو پٔر الحمدللہ رب العالمین زورٕ۔ صحابہ کرامو کوٚر پتہٕ سوال، نہ حض، یہِ کیٛازِ پوٚروٕ؟ دوٚپنکھ، اَمہِ موٗجوٗب تۄہہِ لگِوٕ پَے بہٕ حض چھُس قرات کران۔ تۄہہِ ما چھُو ذہنس منٛز، وٕنکیٚس چھُ امام صٲب ژھۄپہٕ کٔرِتھ، یہِ آسہِ نہٕ پران، بہٕ چھُس پران۔ یہ میں نے تعلیم دینے کے لیے، آپ کو مطمئن کرنے کے لیے میں نے زور سے پڑھا۔ نتہٕ چھُنہٕ قانوٗن زورٕ پرُن، یتھ منٛز چھُ کیٛاہ پرُن اصلس منٛز؟ ییٚلہِ حضوٗر کُنہِ ساتہٕ زورٕ ٲسۍ پران، تتھ اوس مقصد اُمتس گژھِ سبق یاد گژھُن، یِمن گژھِ پَے لگٕنۍ یتھ جایہِ کیٛاہ چھُ پرُن۔ کُنہِ ساتہٕ ٲسۍ سبحان ربی العظیم زورٕ پران، اتھ کیٛاہ اوس مقصد؟ اُمتس لگہِ پَے کہِ رکوعس منٛز کیٛاہ چھُ پرُن۔ اگر وارٕ وارٕ آو پرنہٕ، اُمتس لگہِ پَے؟ ما لگٮ۪س پَے؟ وۄنۍ آو کُنہِ ساتہٕ زورٕ پرنہٕ، یہ امت کے لیے قانون ہے کہ ییٚتھٮ۪ن کیٛاہ چھُ پرُن؟ سبحان ربی العظیم۔ کُنہِ ساتہٕ پوٚرُکھ سجدس منٛز سبحان ربی الاعلیٰ زورٕ۔ مقصد چھُنہٕ زورٕ پرُن کینٛہہ، مقصد چھُ اُمتس ہیٚچھناوُن ییٚتھٮ۪ن کیٛاہ چھُ۔ یِم زٕ حدیث ییٚمہِ ساتہٕ برونٛٹھ کُن لُکھ چھِ پانہٕ ؤنۍ لڑان، ہے وارٕ وارٕ پروا کِنہٕ زورٕ؟ ارے بھائی، تُہۍ وٕچھِو حضوٗر کتھ مقصدس تحت چھِ یہِ کٲم کران۔ یتھ أسۍ ونان چھِ بیک گراوُنٛڈ ژھٲنٛڈِو، کتھ پس منظرس منٛز چھِ رسول رحمت علیہ الصلوۃ والسلام یہِ کٲم کران۔ ییٚلہِ أسۍ حدیثس سۭتۍ حضوٗرن ہُنٛد مزاج تہِ لرِ تھاوو، أسۍ ہٮ۪کو نہٕ گُمراہ گٔژھِتھ۔ مےٚ باسان تۄہہِ چھُو تکلیف گژھان۔ تکلیف ما چھُ گژھان؟ تُہۍ ما گٔیوٕ تنگ؟ ہاں، تو امہِ سۭتۍ چھَنہ اختلاف گژھان نہ ختم؟ تُہۍ چھُوا باسان ختم چھُ گژھان؟ علماہن ہٕنٛز کٲم چھُ اُمتُک دوٗرٮ۪ر دوٗر کرُن، نہ کہِ چھُ مقصد کہِ بٲے زٕ گژھن نہٕ پانہٕ ؤنۍ دستہٕ گِریبان گژھٕنۍ، سۄ تہِ بیٚیہِ عبادت کران کران۔ اگر اختلاف گوٚو، سُہ گژھِ یتھ پٮ۪ٹھ گژھُن، ہۄ چھُ خدا نخواستہٕ چرسس اندر مبتلا، یا چھُ تہجد پران۔ اتھ پٮ۪ٹھ گوٚو دۄن بٲین اختلاف، ژٕ کیٛازِ چھُکھ نہٕ تہجد پران؟ ژٕ کیٛازِ چھُکھ نہٕ چرس ترٛاوان؟ اتھ پٮ۪ٹھ اگر کُنہِ ساتہٕ خدا نخواستہٕ اختلاف گوٚو، یِمن کرو احترام، مگر نماز پرنس پٮ۪ٹھ اختلاف۔ مفتی تقی عثمانی صٲب چھِ اسہِ نزدیٖکی مُلکٕکۍ بٔڑۍ بار عالم دین، اللہ پاک تھٲینکھ سلامت۔ تِم چھِ پنٕنۍ بایوگرافی بیان کران کہِ مےٚ چھِ زندگی ہٕنٛز اکثر کتاب لیچھمٕژ، یا تہِ جہاز سفر کران کران، یا تہِ ٹرین سفر کران کران۔ بہٕ اوسُس أکِس ٹرینہِ منٛز سفر کران، پٔتۍ کِنۍ چھِ لڑکہٕ جورا بیٚیِس ڈبس منٛز، تِم چھِ بحث کران، ریش چھا 1 مُٹھ تھاوٕنۍ کِنہٕ 1 مُٹھ زیادٕ؟ کتھ پٮ۪ٹھ؟ دوٚپُن، گنٹہٕ ڈۄڈ گٔے یِم گٔے بحث کران، زبردست اذیت وٲژ مےٚ۔ بہٕ چھُس پننہِ جایہِ سونٛچان، یِمو منٛز آسہِ دۄنوٕنی توتہِ کم از کم 1 مُٹھ۔ لڑٲے کتھ پٮ۪ٹھ چھِ؟ نہ، لڑٲے چھنہٕ ریشس پٮ۪ٹھ، لڑٲے چھِ 1 مُٹھ زیادٕ تھاونس پٮ۪ٹھ۔ ہۄکھ چھُ دپان اکٕے مُٹھ چھُ، بیٛاکھ چھُ دپان 1 مُٹھ۔ امیُک مطلب 1 مُٹھ آسہِ یِمن دۄنوٕنی، 1 مُٹھ آسہِ یِمن۔ جھگڑٕ کتھ پٮ۪ٹھ چھُ؟ 1 مُٹھ زیادٕ تھاونس پٮ۪ٹھ۔ یُتھُے مےٚ نظر تھٲو، تِم آسہٕ دۄنوَے بیٚنہِ زٕ باسان۔ یہِ چھُس بہٕ ونان، یہِ چھُنہٕ مفتی صٲب ونان۔ تِم چھِ دۄنوَے کیٛاہ باسان؟ ہُمِس تہِ چھُ قلیٖن تہٕ ییٚمِس تہِ چھُ۔ لڑٲے کتھ پٮ۪ٹھ ٲس چلان؟ 1 مُٹھ علاوٕ چھا تھاوٕنۍ کِنہٕ 1 مُٹھ؟ حال چھُ یہِ، دۄیو منٛز چھُنہٕ کٲنٛسہِ کِہیٖنۍ۔ اُمتس گٔے یہِ حالت۔ بیٖٹھۍ حمامس پٮ۪ٹھ، ہے، آمیٖن چھا وارٕ وارٕ کرُن کِنہٕ زورٕ؟ نہ کوٚرُتھ ژےٚ وارٕ وارٕے، نہ کوٚرُتھ ژےٚ، ژٕ چھُکھ نہٕ مسجد اژنٕے، ژےٚ کتھ چھِ یہِ بحث کرٕنۍ؟ ہاں، یہِ بنے اُمتس۔ اور یہِ ترٛوو غٲرو یہِ فتنہٕ اسہِ منٛز۔ یِمن گژھِ پانہٕ ؤنۍ کلہٕ دود روزُن، مسجد منٛز گژھِ نہٕ کانٛہہ اژن وول بنُن۔ مسجد گژھن ہدایتہٕ نِش خٲلی روزنہِ۔ ییٚلہِ تہِ اژن یِم مسجد منٛز، یِمن گژھِ آسٕنۍ اتہِ لڑٲے۔ اتھ دِمہٕ بہٕ تۄہہِ مثال اکھ، سمجھِو کتھ، سمجھِو۔ غٲرن ہٕنٛز سٲزش سمجھِو۔ حضرت شاہ عبدالعزیز محدث دہلوی رحمۃ اللہ تعالیٰ علیہ، 1601 عیسوی ہُنٛد دور، ییٚمہِ ساتہٕ یہِ ہسا انگریز کوٚت چھُ یِوان برصغیرس اندر۔ یِمن اوس پروگرام کہِ مُلکِ ہندوستانس اندر پنٕنۍ معیشت چلاوٕنۍ اور أسۍ کرو مُلکس کرو قبضہٕ، ییٚتہِ کرو أسۍ برٹش روٗل چلاوو۔ حضرت شاہ عبدالعزیز محدث دہلوی علیہ رحمہ، یہِ اوس بڑٕ ذہین انسان، بڑٕ مجتہد انسان اوس۔ یِمو دیُت تتھ دورس اندر فتویٰ کٕمن خلاف؟ انگریزن خلاف، یِمن خلاف لٔڑِو۔ دور چلیو، دور چلیو، شاہ عبدالعزیزن ہُنٛد یہِ فتویٰ گوٚو بڑٕ مضبوٗط۔ مُسلمان اُمت آے مٲدانس منٛز، انگریز گٔے ہرے بار پریشان۔ اکہِ دۄہ کٔر انگریزو کوٗشش، یِمو اوٚن اکھ پادٕرۍ، دوٚپنکھ، مُسلمان ہیوٚک نہٕ اَسہِ کمزور کٔرِتھ، اَسہِ چلوو ہر کانٛہہ ہتھیار یِمن خلاف، مگر یِم نا گٔے کمزور۔ وۄنۍ گوٚو کولڈ وار۔ وۄنۍ کیٛاہ گوٚو؟ یِہُنٛد دٮ۪ماغ دبٲیِو، یِہُنٛد ذہن کٔرِو منتشر، یِہنٛدٮ۪ن عقٲیدن پٮ۪ٹھ کٔرِو حملہٕ۔ پتہٕ پٔرۍتن یِم نٮ۪ماز خبر کۭژاہ، ییٚلہِ عقیٖدٕ خراب گوٚو، جہنمس چھُ یِمن گژھُن۔ لہذا یِہنٛدۍ عقیٖدٕ کٔرِو خراب۔ تیٚلہِ کیٛاہ؟ شاہ عبدالعزیز محدث دہلویَس آو چیلنج دِنہٕ، اے عبدالعزیز محدث دہلوی، اَسہِ حظ چھُ فلٲنۍ جایہِ نار تیار کوٚرمُت۔ ژٕ اَن پنٕنۍ کِتاب آسمٲنی قرآنِ پاک، أسۍ اَنو پنٕنۍ آسمٲنی کِتاب تورات۔ یِم ژھٕنو دۄنوَے کِتاب کَتھ منٛز؟ یِہٕنٛز کِتاب دَزِ، سُہ مذہب گوٚو بٲطِل۔ بظٲہِر چھا ٹھیٖک؟ مسلہٕ گژھِ ہا نا حل؟ اگر تۄہہِ کانٛہہ کتھا یہِ چیٖز ونِوٕ، قرآن پاک تہِ ژھٕنو العیاذ باللہ نارس منٛز تہٕ تورات تہِ، یۄس دزِ سُہ مذہب گوٚو غلط، اور یۄس بچہِ سُہ کیٛاہ گوٚو؟ تۄہہِ منٛز گژھِ کانٛہہ تیار؟ ہاں؟ یہِ چھُو تۄہہِ تیٚلہِ ونان ییٚلہِ تۄہہِ مسلہٕ سمجھ آسِوٕ آمُت۔ أمِس اوس مقصد کیٛاہ؟ ییٚلہِ قرآن پاک سٕے نارس منٛز کٔرٕن نا پننہِ اتھٕ بے عزتی، بہٕ دپس مسلہٕ مۄکلیو، بس نیر۔ شاہ صٲبن ووٚنُس، ژٕ چھُکھا مےٚ یژھان مُقابلہٕ کرُن؟ وَلہٕ بہٕ وَنَے کیٛاہ کرو۔ کِتابن کُس قصوٗر کھوٚت؟ ژےٚ تہِ چھُے دعویٰ ژٕ چھُکھ حقس پٮ۪ٹھ، مےٚ تہِ چھُ دعویٰ بہٕ تہِ چھُس۔ نار چھُو تۄہے زولمُت، دۄنوَے دِمو یِکوَٹَے وۄٹھ۔ دۄنوَے دِمو، یُس بچہِ سُہ حق، یُس دزِ سُہ بٲطِل۔ ہُہ گوٚو نہٕ تیار، ہُہ گوٚو نہٕ تیار کینٛہہ۔ کیٛازِ؟ شاہ صٲبس آو وننہٕ، نہ حظ، کِتابن ہٕنٛز کتھ کیٛازِ کٔرٕتھ نہٕ ژےٚ؟ دوٚپنکھ، نادانو، تۄہہِ چھوا پَے، توراتس اگر قلم یِمو ظٲلمو ژون، مگر اتھ کِتابہِ چھِ نسبت نبیَس سۭتۍ۔ أکِس نبی سٕنٛزِ کِتابہِ کرا بے عزتی؟ اگر بہٕ تتھ بے عزتی کرٕ، یِتھ کٲٹھۍ قرآن پاکس بے عزتی کرنہٕ سۭتۍ انسان کٲفر گژھِ، تِتھے کٲٹھۍ حضرت عیسیٰ، حضرت موسیٰ سٕنٛزِ کِتابہِ بے عزتی کرنہٕ سۭتۍ گژھٕ ہا بہٕ کٲفر۔ یہِ اوس یژھان اپٲرۍ مےٚ کٲفر بناوُن، مگر اللہ پاکن ٲس فراست دِژمٕژ، دوٚپنس، نہ، کِتاب چھےٚ نارس منٛز ترٛاونہِ، أسۍ وسو کِتابہٕ وٲلۍ، ژٕ تہِ دِ وۄٹھ تہٕ بہٕ تہِ دِمہٕ۔ مقصد کیٛاہ اوس؟ کٲنٛسہِ نبیَس گژھِ نہٕ، تِہنٛز بے ادبی گژھِ نہٕ گژھٕنۍ۔ ژےٚ چھُے غٲر ونان، ہو، یہِ چھُ آمیٖن کران زورٕ، پاوُن پتھر۔ ہُمِس چھُ ونان، یہِ چھُ وارٕ وارٕ کران، پاوُن پتھر۔ اصل چھُ غٲرس چٲنِس آمیٖنس سۭتۍ جنگ۔ یہِ آمیٖن چھُ نبی سٕنٛز شریعت۔ سُہ چھُ یژھان چانہِ دِلہٕ منٛز نبی سٕنٛز شریعت کڑٕنۍ۔ وۄنۍ چھُ کانٛہہ وارٕ وارٕ کران، کانٛہہ چھُ، ییٚلہِ ژٕ ہۄتھ کرکھ تردیٖد، ژےٚ کٔرٕتھ نہٕ آمیٖنس تردیٖد، ژےٚ کٔرٕتھ نبی سٕنٛدِس نبوتس تردیٖد۔ ژےٚ کٔرٕتھ نہٕ وارٕ وارس تردیٖد، ژےٚ کٔرٕتھ نبی سٕنٛدِس مزاجس تردیٖد۔ تیٚلہِ کیٛاہ چھُ؟ تُہۍ بچٲیِو دۄنوَے پنُن پان۔ کِتھ کٲٹھۍ بچہِ؟ اکھ آمیٖن گوٚو سُہ، ییٚمہِ سۭتۍ نٮ۪ماز گژھِ، نٮ۪مازِ ہُنٛد مسلہٕ گژھِ حل۔ بیٛاکھ آمیٖن گوٚو سُہ، ییٚمہِ سۭتۍ بیٚیِس قہرُن وۄتھِ۔ مسلہٕ بوٗزِو۔ حنفی طبقہٕ چھُ، حنفی کیٛاہ، مالکی حضرات تہِ چھُ وارٕ وارٕ پران۔ مُسلمانن ہٕنٛز بٔڑ اکثریت چھِ آمیٖن وارٕ وارٕ کران، مگر کران تہٕ چھِ۔ اکھ لۄکُٹ طبقہٕ چھُ آمیٖن زورٕ کران، مگر یِم تہِ چھِ آمیٖن پران۔ آمیٖن وننس منٛز چھُ دۄنوٕنی اتفاق۔ آمیٖن چھُ یہِ بوے تہِ پران، آمیٖن چھُ۔ آمیٖنُک مطلب کیٛاہ گوٚو؟ رسول رحمت علیہ الصلوۃ والسلام فرمو، ییٚمۍ ولا الضالین گژھنہٕ پتہٕ آمیٖن پوٚر، أمِس چھِ پٔتِم سٲری گۄناہ معاف گژھان۔ کیٛاہ چھُس گژھان؟ مسلہٕ بوٗزِو، وٕچھِو بشارت کیٛاہ چھُ۔ ییٚمۍ آمیٖن پوٚر، تٔمِس کیٛاہ چھُ گژھان؟ یہِ بشارت چھِ ییٚمۍ سٕنٛدِ خٲطرٕ تہِ، یہِ چھُ۔ اَمہِ ساتہٕ کیُتھ گژھی ژےٚ خلوٗص آسُن؟ اَمہِ ساتہٕ آسہِ ژےٚ دِلس منٛز نفرت، ژےٚ چھے پَے بہٕ چھُس گۄناہ ہٮ۪تھ آمُت مسجد پاکس منٛز، بہٕ کرٕ وٕنکیٚس آمیٖن، میٲنۍ گۄناہ گژھن پٔتِم لۄکٕٹۍ سٲری کیٛاہ؟ وۄنۍ چھُ یُس یہِ اکھ بوے چھُ، یہِ چھُ حنفی، یہِ اکھ بوے چھُ، یہِ چھُنہٕ حنفی۔ یُس یہِ حنفی چھُ، أمۍ وُچھ لرِ بیٛاکھ بوے اہل حدیث، ییٚمۍ سٕنٛدِس نفرتس منٛز چھُنہٕ یہِ ٲس کھولنٕے۔ ییٚمۍ سٕنٛدِس نفرتس منٛز چھُنہٕ یہِ ٲسٕے کھولان۔ ناو کیٛاہ دیُتُن پننِس پانس؟ بہٕ چھُس، ارے بھائی، کہاں دین رہا؟ یُس وۄنۍ یہِ چھُ، أمِس چھِ ییٚمۍ سٕنٛز ییٖژاہ ضد، أمۍ پھِر ٲس تھوڑا رژھ کھنٛڈ، دیُتُن پوٚرُن زورٕ آمیٖن، ہُمِس پھٹہِ کنٕکۍ پردے۔ کیٛاہ پھٔٹِس؟ أمۍ تہِ پوٚر نہٕ آمیٖن۔ أمۍ دیُتا ییٚمِس فٲیدٕ کِنہٕ نۄقصان؟ نبی سُنٛد آمیٖن آسہِ اُمت کہِ خٲطرٕ فٲیدٕ کِنہٕ نۄقصان؟ یِمن بظٲہِر مےٚ کٔر ژھۄپہٕ، مےٚ تہِ کٔر کتھ تانۍ پٮ۪ٹھ عمل۔ ییٚمۍ پوٚر زورٕ، مےٚ تہِ کٔر کتھ تانۍ پٮ۪ٹھ۔ نہ گژھِ یہِ جنتس یہِ عمل کران کران، نہ گژھِ یہِ جنتس۔ کیٛازِ؟ یِمو پوٚر نہٕ نبی سٕنٛدِ رضا خٲطرٕ، انہوں نے ایک دوسرے کو پریشان کرنے کے لیے کام کیا ہے۔ یہِ ترٛوو یِمن غٲرن دٮ۪ماغس اندر، لٔڑِو پانہٕ ؤنۍ، کیٛاہ کٔرِو؟ تیٚلہِ کیٛاہ؟ ژٕ ہیٚککھ یِم دۄنوَے چیٖز أکِس جایہِ جمع کٔرِتھ۔ وارٕ وارٕ کتھ چھِ ونان؟ وارٕ وارس چھِ ترٛےٚ درجہٕ، بوٗزِو۔ اگر لڑٲے آسہِ نا ختم کرنہِ، تِم ہٮ۪کو أسۍ کٔرِتھ۔ وارٕ وارس چھُ اکھ درجہٕ یہِ، یُس أنٛدٕرۍ چھُکھ ونان چھُکھ، زیٚیہِ کٔرٕتھ ژےٚ حرکت، مگر چانیو کنو بوٗز نہٕ، اتھ تہِ چھُ ونان وارٕ وارٕ سِر۔ وارٕ وارُک دوٚیِم درجہٕ چھُ یہِ، ژےٚ کھوٗجِتھ زبان، الفاظ تہِ کٔڑِتھ، چانیو کنو بوٗز، بلکہِ ییٚمۍ جوانن تہٕ ییٚمۍ جوانن تہٕ ییٚمۍ تہِ بوٗز، یہِ تہِ چھُ وارٕ وارٕ۔ ترٛیٚیِم چھُ یہِ، نفر پانٛژھ 10 چھِ لرِ لوٚت پتہٕ برونٛٹھ تہٕ یِمو تہِ بوٗز، اتھ چھِ سِر ونان۔ کیٛاہ چھِ ونان؟ یہِ گوٚو سِر۔ یہِ گوٚو سِرُک ہیٚرِم درجہٕ، یتھ منٛز پانٛژھ 10 نفر ہیٚکن، مطلب، أسۍ چھِ سٲری پران، سجدس منٛز کیٛاہ چھِ أسۍ پران؟ أسۍ چھا بظٲہِر وارٕ وارٕ پران کِنہٕ زورٕ زورٕ؟ وارٕ وارٕ۔ مگر سُہ کٔژ بوزان؟ نفر جورا چھُ، تیٚلہِ تہِ سُہ بوزان۔ بوزان چھا کِنہٕ نہٕ؟ أسۍ چھِ بسم اللہ پران وارٕ وارٕ، مگر لرِ چھِ ژور نفر تتھ۔ بظٲہِر چھُ یہِ سِر، مگر ہپٲرۍ کیٛاہ چھُ یہِ؟ جہر تہِ چھُ یہِ، ہپٲرۍ چھِ یِم بوزان لُکھ۔ گوٚو، اکھ سِر چھُ سُہ، سُہ چھُ حقیٖقتس منٛز سِر، مگر حٲج صٲبن تہِ بوٗز۔ جہرس تہِ چھِ ترٛےٚ درجہٕ۔ کٔژ؟ اکھ گوٚو جہر سُہ، ییٚمہِ سۭتۍ لُکن ہٕنٛدۍ کنن ہٕنٛدۍ پردٕ پھٹن۔ یہِ گوٚو نہٕ جہر کینٛہہ، یہِ گوٚو شر۔ یہِ کیٛاہ گوٚو؟ شریعت چھُنہٕ اتھ چیٖزس اجازت دِوان۔ جہرُک بٔنِم درجہٕ چھُ سُے، یُس سِرُک ہیٚرِم درجہٕ چھُ۔ یعنی کہِ أسۍ ونو بالفاظ دیگر، یُس سِر، یِہوٚے جہر چھُ سِر۔ کُنہِ ساتہٕ چھُ سِر جہر بنان اور جہر بنان۔ یُس زورٕ پرن وول چھُ، اگر سُہ امہِ طریٖقہٕ آمیٖن پرِ، پوٚرُن ولا الضالین، أمۍ کیٛاہ کوٚر پٔتۍ کِنۍ؟ آمیٖن۔ تۄہہِ کۭژاہ بوٗزوٕ؟ جہر گوٚوا کِنہٕ نہٕ؟ تکلیف گوٚوا کٲنٛسہِ؟ یُس وارٕ وارٕ پرن وول، تٔمۍ تہِ پوٚر اَمی طریٖقہٕ، تٔمۍ کٔر سِرس پٮ۪ٹھ عمل، ہُمۍ کٔر کتھ پٮ۪ٹھ؟ ییٚلہِ اَسہِ لڑٲے ختم آسہِ، ییٚلہِ اَسہِ پننہِ گرٕچ لڑٲے آسہِ مسجدِ منٛز ژانٕنۍ، یہِ ونٮ۪س کنس تل آمیٖن، ہُتھے ٲسس ٹیب، یہِ دپہِ مےٚ تہِ کر حدیثس پٮ۪ٹھ عمل، یہِ دپہِ مےٚ تہِ کر، مگر یِمو منٛز چھُنہٕ کانٛہہ حدیثس پٮ۪ٹھ عمل آسان کران کینٛہہ، یِم چھِ کلہٕ دٔدِس پٮ۪ٹھ آسان عمل کران۔ حٲج صٲب، کتھ چھا ٹھیٖک کِنہٕ غلط؟ ہاں؟ وۄنۍ ٲس وۄنۍ بیٛاکھ کتھ۔ آمیٖن۔ رفع الیدینٕچ کتھ۔ کٕہٕنۍ مسلہٕ چھُ۔ ییٚمہِ ساتہٕ رسول رحمت علیہ الصلوۃ والسلامن نمازِ ہٕنٛز ابتدا کٔر، ژورن رکٲژن اندر اوس 28 جاین رفع الیدین گژھان۔ کٔژن جاین؟ 28 جاین۔ تکبیر تحریمہ کٔژ گٔے؟ رکوعس وسنہٕ وِزِ، گٔنٛزرٲیزیو، رکوع پٮ۪ٹھ کھسنہٕ وِزِ کٔژ گٔے؟ ترٛےٚ۔ گۄڈٕنِکِس سجدس وسنہٕ وِزِ، گۄڈٕنِکِس سجدٕ پٮ۪ٹھ کھسنہٕ وِزِ، دوٚیمِس سجدس وسنہٕ وِزِ، دوٚیمِس سجدٕ پٮ۪ٹھ کھسنہٕ وِزِ، ستھ۔ کٔژ گٔے یِم؟ یِمے تھٲیِو دوٚیمہِ رکعت۔ ستھ تہٕ ستھ کٔژ گٔے؟ 14۔ 14، 14، 28۔ بلکہِ بعضے رِوایتن منٛز چھُ 32 تذکرٕ آمُت۔ ییٚمہِ ساتہٕ سلام ٲسۍ پھِران، السلام علیکم، رفع الیدین، السلام علیکم، رفع الیدین، کٔژ گٔے؟ 30۔ اگر یِم أسۍ لاسٹٕچ ہن تھاوو أسۍ پتھرٕے، کم از کم چھُ 28 جاین اوس کیٛاہ گژھان؟ یعنی کہِ ہر رکعت اوس ابتداہس منٛز گژھان، رکوعس گژھنہٕ وِزِ تہٕ کھسنہٕ وِزِ، سجدس گژھنہٕ وِزِ تہٕ کھسنہٕ وِزِ، دۄن سجدن درمیان۔ تُہۍ وٕچھِو کٔژن جاین اوس گژھان، سلامہِ وِزِ تہِ اوس گژھان۔ اگر أسۍ یِم 30 رفع الیدین أکِس جایہِ تھاوو، وٕنکیٚس کۄس لڑٲے تُج اَسہِ ہنٛگہٕ تہٕ منٛگہٕ اُمتس منٛز؟ اگر رفع الیدین کرن وول یہِ بوے چھُ، یہِ چھُ دپان مےٚ چھُ رفع الیدینس پٮ۪ٹھ عمل کرٕنۍ، تیٚلہِ کٔژن پٮ۪ٹھ چھُس عمل کرٕنۍ؟ 30 پٮ۪ٹھ۔ نہ کرن وول چھُ دپان بہٕ چھُس گۄڈٕنیتھٕے ہوت کران۔ أمۍ کٔر کٔژن جاین؟ أکِس جایہِ۔ اگر لڑٲے یتھ پٮ۪ٹھ چھِ، ہے، ژٕ چھُکھ نہٕ سُنتس پٮ۪ٹھ عمل کران، ژےٚ ژھُنُتھ رفع الیدین، سمجھاونہٕ خٲطرٕ چھُسو تۄہہِ بہٕ ونان، یِنہٕ تُہۍ یہِ دِلس منٛز تھٲیِو، یہِ ما چھِ تردید سمجھانے کے لیے۔ قسم بخدا چھُسو دِل کہِ دادِ سان ونان، قسم بخدا، مسجد پاکس منٛز کٲنٛسہِ ہٕنٛدِ نفرتن نہٕ، بس یُس دِلس اندر دوٗریر چھُ، یہِ گژھِ ختم گژھُن، یُس یہِ نفرتُک ماحول چھُ، یہِ گژھِ، بس گژھو أسۍ مسجد آباد کرن وٲلۍ بنٕنۍ۔ اگر دود یہِ چھُ أمِس نوجوانس، ییٚمِس نوجوانس گژھِ نہٕ سُنت پیوٚن، ارے بھائی، یُس ژےٚ مستس زیٹھرومُت چھُتھ، یہِ سُنت چھےٚ نمازِ منٛزٕے ہوت، سُنت چھُنہ لباسس منٛز۔ ژےٚ چھُے تیُتھ سِکِن ٹایٹ لٲگِتھ، حضوٗرو فرموو، ییٚمِس نوجوانس یِم مندل پھٔٹِتھ درٛایہِ، أمِس چھِ لعنت وسان۔ اتھ پٮ۪ٹھ روٗدُے نہٕ ژےٚ سُنت یاد کینٛہہ۔ ہوٚتٮ۪ن چھُکھ یاربلس پٮ۪ٹھ ننگے سرٛان کران، سُہ سُنت روٗدُے نہٕ یاد۔ راتس فیس بُک کوٗتاہ چھُکھ چلاوان کہِ صُبحن چھُکھ نہٕ نمازِ خٲطرٕ یِنہٕ خٲطرٕ تیار، سُہ سُنت روٗدُے نہٕ یاد کینٛہہ۔ ژوٗرٕ کۭژاہ چھُکھ کران، تِم چھے ژیٚے پَے، تہٕ سُہ سُنت روٗدُے نہٕ یاد۔ مٲلِس ماجہِ دِژٕتھ کھٔکھٕڑ ژےٚ اور مسجد منٛز چھُکھ لڑان کتھ پٮ۪ٹھ؟ وارٕ وارس پٮ۪ٹھ۔ تہٕ اگر ژےٚ سۄنتُکُے شوق چھُے، سُہ چھُنہٕ مسجد منٛزٕے ہوت، سُہ چھُ پوٗرٕ زندگی منٛز۔ لڑکین ہُنٛد عزت کوٚرُتھ ژےٚ پامال، سُہ سُنت، یہِ اوس نہٕ سُنت۔ تتٮ۪ن گوٚوُے ژےٚ قانوٗن مٔشِتھ۔ لڑٲے کوٚتھن وٲژٕکھ ژٕ؟ سُہ واتنوو ژےٚ مسجد پاکس منٛز۔ اصل چھِ کٲم کٕہٕنٛز یہِ؟ غٲرن ہٕنٛز۔ یِمن گژھِ نہٕ مسجد منٛز تہِ اطمینان روزُن، یِمن گژھِ اتہِ تہِ تچھُن لارُن۔ ییٚلہِ یِم اتہِ تہِ تچھنہٕ سان عبادت کرن، یِہنٛزِ عبادتس آسہِ نہٕ سکوٗن۔ اور ربن فرموو، "قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔" کامیاب نمٲزۍ چھِ تِم، یِمن نمازِ اندر خشوع آسہِ۔ خشوع مطلب گوٚو یِمن مکمل توجہ کٕمن کُن آسہِ؟ پروردگارس کُن۔ مےٚ ؤنۍ تو، پزِ دِل ؤنِو، اسہِ منٛز کُس حظ چھُ نماز پران ییٚمِس ربس کُن توجہ آسان؟ أسۍ چھِ نٮ۪مازِ منٛز تہِ آسان، أچھن دٔچھُن کھووُر کران، ہُمۍ کِتھ کٲٹھۍ تھوٚو کھور، ییٚمۍ کِتھ کٲٹھۍ تھوٚو کھور، یہِ کیٛاہ پلون کران، ہُمِس کِتھۍ پلو، ییٚمِس کیُتھ جیٖنٕز، ہُمِس کیُتھ پینٹ لٲگِتھ، ہُمِس کِتھۍ موزٕ، کتھ منٛز آسان؟ أسۍ نَے پرنٕے کانٛہہ نماز، ہم کن چیزوں پہ لڑتے ہیں؟ ییٚمہِ سۭتۍ ژےٚ پنٕنۍ بُنیاد ٲسٕے مضبوٗط کرٕنۍ، ژےٚ چھے نہٕ بُنیاد تہِ وۄنۍ ٹھیٖک گٔمٕژ، ژٕ چھُکھ باقین چیٖزن پٮ۪ٹھ اختلاف کران، حالانکہ یِم چیٖز ٲسۍ نہٕ تِتھۍ تہِ کہِ ژےٚ پزِ ہے اختلاف کرُن، ژےٚ پزِ ہے گۄڈٕنیتھ کیٛاہ بناوٕنۍ؟ تۄہہِ چھوا میانٮ۪ن کتھن سۭتۍ اتفاق گژھان؟ ہاں، یہِ چھُ تعمیٖر، یہ تعمیٖری بات ہے۔ سٲری مل جل کے آ جاؤ۔ بہٕ کیٛاہ ونہو تۄہہِ ییٚمہِ قومٕکۍ دٲدۍ، یتھ قومس منٛز کیٛاہ چھُ گژھان۔ پٔتمہِ پھِرِ آیہِ مےٚ اکھ بٔچی ادارس پٮ۪ٹھ، یہِ قوم کوٚت ووت، أسۍ کٕمن چیٖزن اندر گٔے کھڑا۔ پنٕنۍ اکھ بٔچی چھِ پننِس مٲلۍ سٕنٛز زندگی بیان کران، مےٚ حظ چھُ مول ہر رٲژ میٲنِس عزتس حملہٕ کرنہٕ خٲطرٕ میٲنِس کمرس منٛز یِوان۔ میون بوے چھُ میانہِ عزتُک دُشمن بنیومُت۔ اَسہِ چھُ یِمن چیٖزن علاج کرُن۔ مےٚ نہ حظ چھُ پنُن بوے زانٛہہ تہِ شراب بغٲر وُچھمُت، کوٚت اژان؟ گرٕ اژان۔ علاج تو ان چیزوں کا کرنا۔ ہاں؟ سُہ بوے ییٚمِس بٲیِس مُتعلق بیٚنہِ یہِ چیٖز وَنہِ، گرُک جانور تہِ چھُنہٕ یِہنٛدِ بے حیٲیی نِش محفوٗظ۔ مےٚ ؤنِو، یہِ اِنسان کوٚت چھُ ووتمُت؟ أسۍ چھِ یِمن چیٖزن پٮ۪ٹھ پانہٕ ؤنۍ اختلاف کران، ہُہ چھا کرُن کِنہٕ؟ ارے بھائی، نماز پڑھنے والے ہو جاؤ۔ خانہ کعبس أنٛدۍ أنٛدۍ طواف کرن وٲلۍ، امام کعبس پٔتۍ کِنۍ نماز پرن وٲلۍ چھِ ژور مسلک دار مسلمان۔ اکھ چھُ اکہِ طریٖقہٕ پران، بیٛاکھ چھُ بیٚیہِ طریٖقہٕ پران۔ تتہِ چھا لڑٲے کانٛہہ گژھان؟ کیونکہ وہاں مقصد اللہ کو راضی کرنا ہوتا ہے۔ ییٚلہِ ییٚتہِ ژےٚ مقصد چھُے رۄب رٲضۍ کرُن، ژےٚ گژھی نہٕ ییٚمہِ سٕنٛدِ نہ کرنہٕ سۭتۍ تہٕ کرنہٕ سۭتۍ پریشٲنی، مگر ییٚلہِ چٲنِس کرنس تہٕ نہ کرنس مقصد کیٛاہ آسہِ؟ اللہ کی رضا۔ اگر ژےٚ بیٚیِس کلہٕ دود تُلنہٕ خٲطرٕ یہِ قلم، یہِ ہسا قدم چھُ تُلمُت، ژٕ زندگی ہٕنٛدٮ۪ن 50,000 ؤرین یہِ عبادت کر، چٲنۍ یہِ عمل ہیٚکہِ نہٕ ژےٚ جنتس واتنٲیِتھ۔ گٔے برونٛٹھ کُن، تَل ٹوٗپۍ چھا لاگٕنۍ کِنہٕ نہٕ؟ ارے بھائی، کن چیزوں میں الجھ چکے ہو؟ ژےٚ کَتہِ چھُ یہِ چیٖز سمجھ آمُت؟ ییٚلہِ نرٮ۪ن گوٚو نوٚر، سیٖنس گٔے قمیٖض، کھورن گٔے موزٕ، اتھن گٔے اتھٕ پنج، کۄٹھٮ۪ن گٔے یِم چیٖز۔ انسان سُنٛد کلہٕ چھُ باڈی ہُنٛد سُہ اکھ حصہٕ کہِ جسمٕچ تمام رگہٕ چھِ کتھ سۭتۍ جُڑِتھ؟ یِہوٚے چھُ، ییٚمہِ ساتہٕ أسۍ گٲڑۍ ڈرایو کران چھِ یا سۄ بایِک چلاوان چھِ، تَمہِ ساتہٕ چھُ گۄڈٕنیُک روٗل کلس کیٛاہ تھٲیِو؟ یہ کیوں ہے؟ یِمن بٹن تہِ آو سمجھ، ٹریفک روٗل تجویز کرن والٮ۪ن تہِ آو سمجھ، انسان سٕنٛدِس بدنس منٛز چھُ مرکزیت کتھ حٲصِل؟ کلس۔ تِم چھِ دپان، اگر کوٚٹھ پھٕٹہِ تہٕ ہیٚکہِ چٔلِتھ، مگر اگر رگہٕ بیٹھس کلس آوُس ٹاس، زندٕ ٲسِتھ چھُ پاگل، أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ پگاہ رشتہٕ دِتھ۔ وہ بھی سمجھتے ہیں۔ نوجوان چھِ یتھ پٮ۪ٹھ لڑٲے کرٕنۍ، ٹوٗپۍ چھا لاگٕنۍ کِنہٕ؟ امام بخاری رحمت اللہ تعالیٰ علیہ چھُ بخاری شریفس اندر احادیث موجود، یتھ منٛز رسول رحمت ٲسۍ پننِس سرِ مبارکس پٮ۪ٹھ عمامہ شریف تھاوان اور نماز ٲسۍ پران۔ زندگی ہٕنٛدٮ۪ن دۄن موقعن منٛز چھُکھ نہٕ پننِس سرِ مبارکس پردٕ تھوٚمُت، یا تہٕ اوس احرامُک ٹایم، یا تہٕ اوس غربتُک وقت۔ اللہ پاکن چھُ جیکٹ دیُتمُت 2000 ہُنٛد۔ کٔژن ساسن ہُنٛد؟ پھٮ۪رن تہِ چھُ رۄپین 3500-600 ہُنٛد۔ اگر پتلون چھُکھ لاگان ہیرِ پٮ۪ٹھ بۄن تام، سُہ تہِ یی رۄپین 3000۔ موزٕ تہِ چھُکھ رۄپین 150-250 انان۔ بنیان تہِ چھُکھ رۄپین 500۔ 50 رۄپین ہٕنٛز ٹوٗپۍ چھےٚ ژےٚ کلس گوبان، اتھ پٮ۪ٹھ چھُکھ ژٕ جنگ کرنہِ بیہوان، ہے، یہِ چھا لاگٕنۍ کِنہٕ؟ اگر لاگنُک نہ لاگنُک یہِ مسلہٕ چھُ، نافہِ پٮ۪ٹھ کۄٹھٮ۪ن تام چھُ پردٕ، گوٚو کٲفی، ژاٹ یہِ پتلون کۄٹھیو بۄن کُن، یہِ ہن تہِ چھُنہٕ ضروٗری۔ کڑ یہِ قمیٖض نٮ۪بر، یہِ ہن تہِ چھُنہٕ ضروٗری۔ کڑ یِم پھیکہِ نٮ۪بر، یہِ ہن تہِ چھُنہٕ ضروٗری۔ ہے نہ حظ، خوٗبصوٗرتی چھےٚ نا، اگر خوٗبصوٗرتی ہُنٛد معیار یہاں اور خوٗبصوٗرتی کا معیار یہاں نہیں ہے۔ دراصل چھُ زُلُف بچاوٕنۍ۔ کیٛاہ چھِ بچاوٕنۍ؟ مےٚ نہ حظ گژھِ مس خراب گژھُن۔ ادٕ تی وَن، ژٕ وَن مےٚ چھُ زُلُف بچان، یہِ ما وَن ژٕ یہِ چھُنہٕ حدیثس منٛز آمتُے۔ 115 احادیث چھِ ٹوپہِ مُتعلق آمٕتۍ۔ کٔژ؟ کوٚت گژھکھ؟ پننِس نفسانیتس پٮ۪ٹھ عمل کران کران چھُ نبی سُنٛد دیٖن گۄبیومُت، کلس پٮ۪ٹھ چھُنہٕ 20 گرام ٹوٗپۍ تھاونہٕ خٲطرٕ تیار۔ حضرت امام بخاری رحمت اللہ تعالیٰ علیہ چھِ انان اکھ روایت اکھ بخاری شریفس اندر، کیٛاہ حضرت حسن بصریو فرمو، مےٚ وٕچھ پانہٕ صحابہ، 250 صحابہ وٕچھ مےٚ نماز پران، وکانوا یسجدون علی العمائم والقلنسوہ، یِمن وٕچھ مےٚ سارنٕے ٹوپہِ لٲگِتھ تہٕ عمامہ شریف، یِم وٕچھ مےٚ سجدٕ کران۔ اگر ژٕ یوٗتاہ عقل مند چھُکھ، ٹوٗپۍ لاگٕنۍ ٲس نہٕ ٹھیٖک، تیٚلہِ لاگہِ ہن نہٕ کُم؟ صحابہ کرام۔ ییٚلہِ صحابہ کرامو بیٚیہِ، سُہ چھُنہٕ ییٚتیُک موسم کینٛہہ، مدینہ تہٕ مکہ شریفُک ریگستان، تتہِ گرمی اندر ٹوٗپۍ کلس تھاوٕنۍ، اس کا مطلب یہ دین کا حصہ ہے۔ ژٕ لاگکھ نہٕ، الگ مسلہٕ چھُ، مگر لاگن والٮ۪ن مہ تُل ژٕ کلہٕ دود، ہے تُہۍ کیٛاہ چھِو لاگان، یہِ نہ حظ چھُ ضروٗری کینٛہہ۔ وۄنۍ چھِ اڑٮ۪ن جایہِ بحث گژھان، دپان یہِ حظ چھُ ادب۔ کیٛاہ چھُ؟ ییٚمۍ لوگ یہِ چھُ ادب، ییٚمۍ نہٕ لوگ سُہ کیٛاہ؟ بے ادب، بے ادب، بے نصیب، نہ دِیَس کانٛہہ رِشتہٕ تہٕ نہ کَرٮ۪س کانٛہہ سلام تہٕ کلام۔ ژٕ چھُکھ پننُے پان مانان بے ادب۔ ییٚلہِ ییٚتھٮ۪ن تہِ قانوٗن گوٚو، ہُتھٮ۪ن تہِ قانوٗن گوٚو، یہِ چھُ جانور اکھ۔ جانورو منٛز چھُ اکھ جانور، تٔمِس چھِ وَنان جناب کھر۔ کیٛاہ چھِس وَنان؟ یورٕ ما چھِ؟ نہ۔ چلو، کٔرِو شُکُر الحمدللہ رب العالمین۔ اگر تُہۍ یور گٔژھِو، اَتھ کیٛاہ چھِ وَنان، مڈہوم کُن، بلیار کُن، کھِڑم کُن، سِروم کُن، یُس علاقہٕ یہِ ہسا پہلگام کُن، اورٕ چھِ تِہنٛز کثرت۔ یہِ نہ حظ چھُ موٚکُر جانور، چھُنہٕ یہِ، مگر أمِس اندر چھِ کینٛہہ کمالات، اگر انسانس تگن وٕچھِنۍ۔ أمِس چھُ اکھ خوٗبی یہِ، یہِ چھُ پرٛٲنۍ تہِ ونان، أمۍ چھُ دوٚپمُت، اگر تُہۍ عرش تہِ مےٚ نکھس کھٲلِو، شوٹھس گژھِ نہٕ پریشٲنی، أمِس گُہہ بٔرِو تہٕ برداش، کنہِ بٔرِو تہٕ برداش، یہِ تہِ بٔرِہُس تہٕ کوینٹل وٲتۍ بٔرِہُس۔ یہِ نہ حظ چھُ پریشان گژھان، بلکہِ چھُ أمۍ دوٚپمُت، ییٖتِس کالس مےٚ کھورن تل کیٛاہ پھٕٹہِ۔ وۄنۍ چھَنہٕ سۄ پَے، سۄ چھا زٕ نمبر سیٖر ٲسمٕژ کِنہٕ سۄ چھِ اکھ نمبر ٲسمٕژ، سۄ چھِ وۄنۍ تٔمۍ سٕے کھرس پَے، ییٚمۍ یہِ ووٚنمُت چھُ۔ تہٕ یعنی کہِ کٲشِر پٲٹھۍ، تُہۍ بٔرِو مےٚ دُنیا، مےٚ گژھِ نہٕ۔ البتہ ییٚتہِ یوٗتاہ کوینٹل برداشت کران، تُہۍ وٕچھزیو یِمن، ؤنۍزیو تُہۍ یِمن، یِم کھر آسان، پتہٕ اگر تٔمِس کلس ترٛاوو نا معموٗلی پردٕ، سُہ چھُ کلس کیٛاہ کران؟ تٔمِس چھُنہٕ یِم 2.5 گرام پلو چھُنہٕ تٔمِس کلس پٮ۪ٹھ برداشت گژھان، مگر ییٖتِس جسمس چھُ کوینٹل برداشت گژھان۔ ییٚلہِ انسان گِران چھُ، یہِ چھُ کُنہِ ساتہٕ کھر تہِ بنان۔ کیٛاہ چھُ بنان؟ جاکٮ۪ٹ چھُ 5 کِلوٗ۔ کوٗتاہ چھُ؟ یہِ چھُنہٕ أمِس گۄبان۔ بنیان چھِ 3 کِلوٗ، یہِ تہِ چھَنہٕ گۄبان۔ أنٛدٕرۍ کیٛاہ بلاے چھَس لٔگِتھ، سۄ چھِ تٔمۍ سٕے پاے۔ سُہ تہِ چھُس نہٕ گۄبان۔ پھٮ۪رن کٲشُر، سُہ تہِ چھُس نہٕ گۄبان۔ پتہٕ ونٛدٕ پلو، تِم تہِ چھُس نہٕ گۄبان۔ ییٚمہِ ساتہٕ أمِس ٹوٗپۍ کلس پٮ۪ٹھ کھسان، أمِس کیٛاہ تۄچھُن وۄتھان؟ اَمیُک مطلب، ژٕ کر غور، ژٕ ما چھُکھ پنُن پان کٕمن سۭتۍ جُڑاوان؟ اگر نہٕ حدیثس منٛز یہِ مسلہٕ آسہِ ہا، عقلہِ سۭتۍ تہِ سمجھکھ اتھ مسلہٕ چھُ کینٛہہ نتہٕ کینٛہہ۔ سمجھ چھا یِوان؟ بیٚیہِ چھُ رۄبہٕ سُنٛد دربار، اتہِ کوٗتاہ گژھکھ ژٕ بے بس آسُن، اتہِ کوٗتاہ ژےٚ ادب تہٕ احترام گژھی آسُن۔ دپان ٹوٗپۍ لاگٕنۍ ہسا گوٚو ادب، یہِ نسا چھُ ضروٗری۔ أسۍ ہے چھِ تی ونان، یہ ادب کا دربار ہے، یہاں ادب سے آنا سیکھو۔ أسۍ تہِ چھِ تی ونان۔ وۄنۍ ما روٗز لڑٲے؟ مگر ییٚلہِ لڑٲے ختم آسہِ، نہ اگر لڑٲے آسہِ برقرار تھاوٕنۍ، تیٚلہِ چھُ کُنہِ طریٖقہٕ تہِ زیٖرا دِنۍ تہٕ لڑٲے گژھِ۔ ہم اختلافات کو ختم کر سکتے ہیں، مگر اگر أسۍ یژھو، اگر أسۍ، تُہۍ چھِوا سٲری تیار؟ سٲری کٔرِو کوٗشِش، سٲری حضرات کٔرِو کوٗشِش۔ بلکہِ بہٕ کرہو عرض یہِ چیٖز، یوٗتاہ تُہۍ پانہٕ ؤنۍ علمی اختلافات دوٗر کٔرِو، یوٗتاہ أسۍ نزدیٖک گژھو۔ وۄنۍ چھِ حالات تِم برونٛٹھ کُن پکان، یتھ متعلق رسول رحمت علیہ الصلوۃ، میٲنۍ اُمت گژھِ یکے بعد دیگری گمراہ۔ کالہٕ شۄنٛگن مُسلمان، صُبحن وۄتھن کٲفِر۔ میانیو دوستو، وٕنکیٚس چھُ سُہ دور چلان، وٕنکیٚس چھُ سُہ دور چلان۔ مےٚ سمکھیو اکہِ دۄہ نوجوان اکھ، مےٚ چھُنہٕ بستی ہُنٛد ناو ونُن کینٛہہ، شراب اوس چٮ۪وان، شراب۔ زارٕ پارس گٔیَس أسۍ، کھور رٔٹِس، ہتہٕ حظ یہِ ترٛاو تہٕ، ہتہٕ حظ یہِ ترٛاو تہٕ۔ کُل مِلاے کہِ زارٕ پار کٔرۍ کٔرۍ ؤدۍ ؤدۍ یہِ نوجوان حظ گوٚو تیار۔ شراب حظ ژھُنُن ترٛٲوِتھ۔ یہِ حظ گوٚو جماعتس سۭتۍ۔ أمِس آیہِ نماز آیس، عبادت آیس، ریش تھووُن، ٹوٗپۍ کھٲلٕن۔ یہِ حظ چھُ وۄنۍ مسجد پاکس اندر 24 پۄہر بیٚہوان۔ یُس گامُک 10 ؤرین ہُنٛد نمٲزۍ اوس، یُتھُے وۄنۍ یہِ اندر ژاو نماز مسجد، او شرابیا، ژےٚ کٔمۍ دوٚپُے مسجد پاکس منٛز یُن؟ افسوس کی بات۔ ژےٚ کٔمۍ ووٚنُے یور یُن؟ اگر وۄنۍ یُنُے چھُ تہٕ پٔتمِس صفس منٛز بیٚہہ۔ افسوس کی بات۔ رسول رحمت چھُ موجود مسجد نبویس اندر۔ اورٕ آو گامہٕ پٮ۪ٹھ اکھ مُسلمان، دیہٲتی اکھ، یہِ آو، أمۍ کوٚر مسجد نبویس منٛز پِشاب۔ کیٛاہ کوٚرُن؟ عظمت وول پیغمبر، قربان گژھو تِہنٛدِس کردارس۔ صحابہ کرامو دوٚپ، افسوس، اوہ، اوہ، کیٛاہ چھُ کران؟ حضوٗرو فرموو، ژھۄپ، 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 أمِس مہ ؤنِو کِہیٖنۍ۔ کِہیٖنۍ مہ ؤنِوس۔ کیٛازِ؟ اگر کانٛہہ پِشاب کران کران اچانک رُکاوہُن، یِہٕنٛز رگہٕ ہیٚکن جام گٔژھِتھ، أمِس واتہِ بوٚڑ، أمِس مہ ؤنِو، اس کو چھوڑو، چھوڑو، کِہیٖنۍ مہ ؤنِوس، دیٖہُس کرنہٕ۔ یہِ کُس وَنان؟ کٔمِس مُتعلِق؟ دٔپِو، گۄناہ، بظٲہِر گۄناہ کرن وٲلِس مُتعلِق۔ سُہ تہِ مسجد پاکس منٛز پِشاب کرن وٲلِس۔ یہِ ٲسا نیکی کِنہٕ گۄناہ؟ یِمن تہِ تگہِ ہا تلوارِ سۭتۍ أمِس کلہٕ تھوٚو۔ حضوٗرو فرموو، میون شریعت چھُنہٕ یہِ چیٖز، أمِس دِیِو کرنہٕ، پتہٕ سمجھاوہُن۔ پتہٕ دوٚپُس، میانہِ گوٚبرا، قانوٗن چھُنہٕ یہِ چیٖز، یہِ چھُ عبادتٕچ جاے۔ یتھ جایہِ چھےٚ ناپٲکی تہٕ گندگی۔ یا رسول اللہ، مےٚ نہ حظ ٲس پَے، بہٕ حظ چھُس معٲفی ہٮ۪وان۔ وۄنۍ کیٛاہ کرہوس؟ انسان گوٚو سرنڈر، معٲفی، بس، اللہ تعالیٰ کی انتقام کی تلوار رک جاتی ہے۔ رۄب چھُنہٕ پتہٕ انسانس قصاص ہٮ۪وان۔ اگر أمِس شراب ژھُن ترٲیِتھ، اس کو اللہ نے معاف کیا ہے، یہِ بنیو رۄب سُنٛد مقرب انسان۔ مگر گامُک زیُٹھ، أمِس 10 ؤرین ہٕنٛدۍ نٮ۪مازِ ہُنٛد پننہِ پھُکار کھوٚتمُت، شرابے یور کٔمۍ دوٚپُے؟ اگر اللہ نے معاف کیا، ژٕ کُس چچہِ بنیوکھ أمِس وۄنۍ؟ ژےٚ چھا پننہِ عملہِ پٮ۪ٹھ یوٗتاہ ناز کہِ ژٕ ہیٚککھ پننہِ عملہِ موٗجوٗب فٲصلہٕ کٔرِتھ، آپ جنت میں جاؤ گے؟ پٔتمِس دورس اندر چھُ یہِ واقعہ سپدیومُت، أکۍ عبادت گُزارن کٔر أکِس شرٲبِس بے عزتی۔ ہے، ژٕ چھُکھ شرٲبۍ، بہٕ چھُس عبادت گُزار۔ رۄبن ووٚنُس، گٔنٛزرٲیِو پنٕنۍ عبادت نَیہِ۔ دۄنوَے کٔرِو پنٕنۍ زندگی شروٗع۔ أمِس شرٲبِس پھُٹ دِل، اے خۄدایا، افسوس، مےٚ کٔر ییٚمۍ بے عزتی ییٚمہِ نٮ۪مٲزِ۔ حضرت موسیٰ علیہ الصلوۃ والسلامن ووٚن شرٲبِس، کر زندگی شروٗع۔ ہُمِس نٮ۪مٲزِس ووٚنُکھ، چانہِ سارے عبادت ضایع، کر عبادت شروٗع۔ أمِس نٮ۪مٲزِس میلے کمٕے عمر، شرٲبِس میلے زیادٕ عمر۔ رۄبن ووٚنُکھ، توٚروا فکرِ، میٲنِس جنتس منٛز کُس چھُ اژن وول؟ تتہِ چھُنہٕ عبادتُک پھُکار تھاون وول، تتہِ جس کے پاس عبادت کے ساتھ درد دل ہو۔ أمِس شرٲبِس چھُ آسان یہِ دِل پھُٹمُت، أمۍ چھُ آسان پزے گۄناہ کانٛہہ کوٚرمُت، مگر یوٗتاہ پتہٕ اتھ گۄناہس منٛز یہِ پننِس نبیَس تہٕ پننِس رۄبس قریب گژھان، شاید کیٛاہ اکھ عبادت گُزار چھُنہٕ ہٮ۪کان تیوٗتاہ قریب گٔژھِتھ۔ أمِس چھِ گرِ تہِ لیٚکھ تہٕ تھۄکھ، نیٚبرٕ تہِ لیٚکھ تہٕ تھۄکھ، أمِس چھِ جانور تہِ لیٚکھ تہٕ تھۄکھ۔ یہِ چھُ ژۄپٲرۍ آسان پرٕ ژھیوٚن گوٚمُت۔ أمِس چھُ پتہٕ ٲخرس پٮ۪ٹھ اَکٲے ڈر أتھۍ یِوان، وہ اللہ کی چوکھٹ ہوتی ہے، ییٚتہِ أمِس باسان چھُ، ییٚتہِ نا مےٚ کرِ کانٛہہ ذلیل تہٕ رُسوا۔ یہِ نوجوان کوٚڑتھن ژےٚ مسجد منٛز نٮ۪بر، شرٲبی چھَنہٕ ییٚتہِ جاے۔ لۄکُٹ بچہٕ اوٚن، یہِ ہسا مہرازن اوٚن پنُن لۄکُٹ بچہٕ۔ ہے، شُرۍ کوٚت یور؟ تیٚلہِ کوٚت گژھن؟ ییٚلہِ نہٕ یور اژن تہٕ تیٚلہِ کوٚت گژھن؟ اگر ییٚتہِ نٮ۪بر کٔڑِوکھ، تیٚلہِ چھُ نٮ۪برٕ کنہِ یہِ ہسا مڑگُزار آباد، تیٚلہِ چھُ نٮ۪برٕ کنہِ شراب خان، تیٚلہِ اَژِ نا تور؟ ہے نہ، یور چھُنہٕ اژُن کینٛہہ، ییٚتہِ گژھِ گندگی۔ ہُہ صاحب یی پِشاب کران، حضوٗرو نے تٔمِس ملامت کٔر۔ اگر أمۍ بچن پِشاب کوٚرُے، یہِ جگہ کرو پاک، شریعتن نے پٲکی ہٕنٛدۍ مسٲیِل ہیٚچھنٲومٕتۍ، یہِ جگہ چھلو، مسلہٕ گژھِ حل۔ مگر بچہٕ چھُنہٕ مسجد منٛز نٮ۪بر کڑُن۔ رسول رحمت علیہ الصلوۃ والسلام چھِ نماز پرناوان، کورِ ہُنٛد نیٚچوٗ امامہ بنت زینب رضی اللہ تعالیٰ عنہ آو۔ رسول رحمت علیہ الصلوۃ والسلام چھِ نماز پرناوان، یہِ بچہٕ کھوٚت کتھ پٮ۪ٹھ؟ عظمت وول پیغمبر وٕچھِو، أسۍ کتہِ چھِ تہٕ سون نبی تِہُنٛد مقام تہٕ مرتبہٕ۔ حضوٗرس زیٹھرو پنُن سجدٕ، بچس گژھِ نہٕ اذیت واتٕنۍ۔ اگر پتہٕ یور ژون آسہِ بچہٕ تہٕ تٔمِس ہے مٲلۍ سٕے کھگڑِ کڑن، تٔمِس نِیَن ایمبولینسہِ منٛز نٮ۪بر کٔڑِتھ، ژےٚ کٔمۍ دوٚپُے یور بچہٕ اَنُن؟ ارے بھائی، ییٚلہِ نہٕ أسۍ بچس تربیتن مسجد منٛز ژانہون، تیٚلہِ کوٚت ژانہون؟ سانٮ۪ن کورٮ۪ن گوٚمُت عادت، ہوٚتہِ دپان خاندر کرو، مگر پتہٕ نہٕ شُرۍ رچھنہٕ خٲطرٕ تیار۔ وۄنۍ چھُ سون مہراز دپان، مولوی صٲب، وۄنۍ حظ زاو بچہٕ، مگر مےٚ حظ خاندارِنۍ دپان، یہِ گژھِ نہٕ ودُن ہیوٚن، کٲشِر پٲٹھۍ تیُتھ تٲویٖزا دِ، یہِ گژھِ راتس مرُن، دۄہس گژھُن زِندٕ۔ راتس مرُن، دۄہس گژھُن کیٛاہ؟ زِندٕ۔ یہِ گژھِ نہٕ راتس گژھِ نہٕ چِہہ تہِ کرُن، نہ دۄدٕے چیوٚن تہٕ نہ کرٛٮ۪کھٕے تہٕ نہ پِشابٕے کرُن۔ أمِس گژھِ راتس کوما گژھُن، صُبح گژھِ کوما منٛز کیٛاہ نیرُن؟ ارے بھائی، اَمہِ سۭتۍ یی ژےٚ قدر، چٲنۍ مٲلۍ ماجہِ کیٛاہ چھُ چانہِ خٲطرٕ کوٚرمُت؟ ژےٚ یی قدر، یُس چیٖز نہٕ ژےٚ کِتابو منٛز سمجھ آوٕے، سُہ سمجھایی ژےٚ کُس؟ چون بچہٕ۔ ییٚلہِ ژٕ تِم حالات پننیو چشمو وٕچھکھ، یہِ چانہِ خٲطرٕ چٲنۍ مٲلۍ کوٚر۔ چون کمبر بناوان بناوان پھُٹ چٲنِس مٲلِس کمبر۔ ییٖتِس کالس نہٕ ژٕ پننِس بچہٕ سٕنٛدِ خٲطرٕ یہِ چیٖز کرکھ، مٲلۍ سٕنٛز سۄ قۄربٲنی یی نہٕ ژےٚ سمجھ۔ ییٖتِس کالس نہٕ یہِ ماہرِنۍ پننِس اولادس ڈکھ دی دی سۄ کٲم کرِ، یۄس ڈکھ دی دی اِہِنٛزِ ماجہِ کوٗر یتھ مقامس واتنو، ژٕ ہیٚککھ یہِ سبق تیٚلے سمجھِتھ، جب آپ اس وادی سے گزر جاؤ گے۔ وۄنۍ یُتھُے صُبحن درٛاے یہِ ماہرِنۍ نٮ۪بر ہیٚتھ شُر، أمِس چھُنہٕ وَدُن ہٮ۪وان۔ ڈاکٹر صٲب آو اَپٲرۍ، یہِ وَنہِ نہٕ کِہیٖنۍ۔ تجرُبہٕ تھٲیزیو، تجرُبہٕ۔ اَپٲرۍ نیرِ کانٛہہ انجینئر، یہِ وَنہِ نہٕ کِہیٖنۍ۔ درٛاو نہ مولوی، وٕچھ آوُے ہاپُت، ژےٚ پیٚیہِ ییٚتہِ رَٹھ، یہِ چھُ ہاپُت، گوٚوُے کیٛاہ ژےٚ؟ کیٛاہ چھُس وَنان؟ آوُے ہاپُت۔ بچس چھُ اللہ پاکن میموری پاور تیوٗتاہ زیادٕ دیُتمُت، یہ بات اس کے دماغ میں بیٹھ جاتی ہے۔ وۄنۍ چھُ بظٲہِر چور آسان، یہ بول نہیں سکتا ہے، لیکن اللہ پاکن چھُ أمِس اکھ طاقت دیُتمُت، بات اس کے دماغ میں آ جاتی ہے۔ یہِ چھُنہٕ وۄنۍ سُہ ہٮ۪کان کٲنٛسہِ سمجھٲیِتھ۔ پگاہ چھِ دارِ والٮ۪ن نِش دوٗر ژلان۔ کیٛازِ؟ أمِس کیٛاہ چھُ ماجہِ ووٚنمُت؟ ہاپُت۔ وۄنۍ اگر 10 سال لٔگِتھ تہٕ یہِ چھُے گُجُر، کیٛاہ چھُے؟ یِمے، أسۍ چھِنہ پننِس ماحولس منٛز یِمے کتھٕ ونان۔ حالانکہ یُس ریش تھایہِ، عمام تھایہِ، أمِس ہے پزِ اَسہِ ایپرِشیٹ کرُن کہِ حضوٗرن ہُنٛد سُنت چھُس موٗجوٗد تۄہہِ۔ أسۍ آوٕے ہاپُت، آوٕے رۄژ ژوٗر۔ مےٚ چھُ عادت، ییٚلہِ کُنہِ جایہِ کانٛہہ زٔنۍ یہِ چیٖز کرِ، بہٕ چھُسَس شُر اَتھٕ منٛز نِوان، بہٕ چھُس أمِس پیار کران۔ اور اللہ پاکن چھُ مےٚ اکھ فضل یہِ چیٖز کوٚرمُت، بہٕ ہٮ۪ککھ 100 بچہِ ہٮ۪ککھ بہٕ قابوٗ کٔرِتھ، تِمن دِمہٕ نہٕ بہٕ ودنہٕ کرنہٕ۔ بہٕ چھُس اکُے پھۄکھ دِوان تہٕ تِم چھُس بہٕ سٲری سٔتراوان۔ کتہِ تھن؟ یِنہٕ وۄنۍ تُہۍ پتہٕ شُرۍ أنۍہوٗکھ، اَسہِ دِیُکھ یِم سٔترٲیِتھ۔ تُہۍ چھِسو بہٕ ہُہ چیٖز ونان، سون معاشرٕ، سون بچہِ کِتھ کٲٹھۍ چھُ خراب گژھان۔ سُہ آو مسجد منٛز، یور چھُنہٕ اَنُن۔ وٕچھُکھ نیٚبرِم امام صٲب آوٕے ہاپُت۔ ییٚلہِ یہِ نیٚبرٕ تہِ آو کھوژناونہٕ، أنٛدرٕ تہِ آو مسجد کھوژناونہٕ، مےٚ ؤنِو، یہِ بچہِ اَژِ مسجد کِنہٕ یہِ اَژِ شراب خانن منٛز؟ اتھ منٛز چھِ غلطی سٲنۍ۔ لہذا سٲنِس معاشرس چھِ یِم بجہِ غلطی، یِمن غلطین علاج چھُ کرُن۔ باقٕے چھُ، بہٕ کرٕ تۄہہِ عرض یہِ چیٖز، ییٚمہِ طریٖقہٕ تُہۍ نماز پران چھُو، تُہۍ پٔرِو اللہ کی رضا کے لیے، کٲنٛسہِ تکلیف واتناونہٕ خٲطرٕ۔ حنفی برادری اللہ اکبر سے لے کر سلامِ تام ییٚمہِ طریٖقہٕ نماز پران، سُہ طریٖقہٕ تہِ چھُ احادیثن اندر موجود۔ ژےٚ پزی نہٕ پنُن طریٖقہٕ بدلاوُن۔ ہاں، ییٚتھن ژےٚ غلطی آسی، سۄ ؤنی مےٚ ژےٚ گۄڈٕنیتھٕے۔ اللہ اکبر چھُ یِتھ کٲٹھۍ کرُن، سُہ کِتھ کٲٹھۍ چھُ کرُن؟ کھور چھِنہٕ یِتھ کٲٹھۍ تھاوٕنۍ رانٛٹسہِ ہِنٛدۍ پٲٹھۍ، لُکھٕے ونان تٔمِس چھُ دٔچھُن کھووُر آسان، اسہِ تہِ کیٛاہ آسان؟ یہِ چھُنہٕ کرُن، کھور تھاو برونٛٹھ کُن۔ سمجھ چھا یِوان؟ اتحیات کر سُنت طریٖقس منٛز۔ ییٚتھٮ۪ن ژےٚ غلطی آسہِ، سۄ غلطی کر دوٗر۔ باقٕے یُس ژےٚ طریٖقہٕ کار نٮ۪مازِ ہُنٛد چھُے، سُہ چھُنہٕ غلط۔ ژےٚ ما ترٛٲے نَے کانٛہہ شک ذہنس منٛز، ہے نہ، ژٕ چھُکھ نہٕ ٹھیٖک کران؟ یہِ گٔے تِژھٕے کتھا، نٔیِس مُسلمانس تہٕ پرٛٲنِس مُسلمانس فرق۔ یُس نوٚو مُسلمان چھُ، بہٕ کرٕ أتھی پنٕنۍ کتھ مُختتم، کیازِ یپٲرۍ ووت وقت تہِ، ووتا کِنہٕ نہٕ؟ تۄہہِ کوٚروٕ ساروٕے انشاءاللہ امیُک مطلب، مےٚ توٚر فکرِ، وۄنۍ چھِ نماز جلدی پرٕنۍ۔ اَمے کرٕ بہٕ ٲخری کتھ عرض، کیازِ بہٕ چھُس نہٕ یژھان تۄہہِ تہِ گژھِ تکلیف گژھُن۔ کرا یہِ ہن کِنہٕ نہٕ؟ چلو الحمدللہ۔ اکھ مول اوس حٲج صٲب 60 وُہُر، کٔژ؟ أمۍ حظ اوس ژھاوٕلۍ بچو روٚچھمُت۔ وۄنۍ چھِ سانیو نوجوانو برٛیڈِ رٔچھمٕژ۔ مٲلِس کھکھٕر، برٛیڈِ پٔتۍ کِنۍ چھلان ہُتہِ، کیٛاہ؟ مٲلِس چوب، ہُمِس طہارت تہِ کرناوان۔ مٲلِس نہٕ بستر تراوان، برٛیڈِ پانس نِش تھاوان۔ سمجھ چھا یِوان؟ مول دپان، کِراے دِتو، مےٚ چھے نہٕ کینٛہہ، ہُمِس انان نیٚبٕرۍ راشن تہِ۔ دُنیا تۄہہِ ہے نا، دُنیا بدلیو نا، ڈیولپمنٹ چھُ گژھان، انسانن بے عزتی، جانورن عزت۔ خٲر ترقی ہُنٛد دور چھُ، کیٛاہ کرو؟ سمجھ چھا یِوان؟ اکھ نوجوان اوس دپان، نہ حظ، وۄنۍ چھنہٕ مےٚ خاندرٕچ ضروٗرت۔ تہِ چھنہٕ پَے کیٛاہ چھُس معاملہٕ۔ یوٗتاہ چھُس محبوٗب تٔمِس گوٚمُت یہِ برٛیڈ، برٛیڈ چھُسا کِنہٕ برٛوڈ چھُس، وۄنۍ چھنہٕ پَے کیٛاہ چھُس۔ دپان، مےٚ نہ حظ چھِ وۄنۍ خاندرٕچ ضروٗرت۔ سٲری دُکھ حظ مِٹٲے مےٚ کٔمۍ؟ أمۍ برٛیڈِ۔ خیر، اللہ پاک کٔرِن حفاظت، بدکاری کا سلسلہ نکل چکا ہے۔ أمِس حٲج صٲبس حظ چھُ ژھاوٕلۍ بچہ کتھ تل۔ اتہِ چھِ گامس منٛز ترٛےٚ لڑکہٕ، یِم چھِ یِم سیٖکہٕ تُج کھٮ۪وان۔ کیٛاہ چھِ کھٮ۪وان؟ چھوا پَے سیٖکہٕ تُج کٕمن ونان؟ اتھ چھُ مزٕ جان، سمجھ چھا یِوان؟ یِمن حظ میلیو اکہِ دۄہ حلال۔ یِمو دوٚپ، چھُنہ صلاح، حٲج صٲب چھُ دۄہے نٮ۪مازِ یِونٕے، أمۍ سٕے کرو کینٛہہ جُگاڑ بندی، أمِس گژھِ ژھاوٕلۍ پوٚتُے یَلہٕ گژھُن، أسۍ لاگو أمِس شرٛاکھ۔ مگر ترٛاوناو، أمِس چھُ 60 ؤرین ہُنٛد ایکسپیرینس، أمِس چھُ پَے یہِ چھُ ژھاوٕلۍ بچہِ۔ تیٚلہِ کیٛاہ چھُ کرُن؟ یا چھُ ییٚمہِ وَتہِ گژھان کوٚت؟ مسجدِ عثمان۔ ژٕ بیٚہہ ییٚتھٮ۪ن، بہٕ روزے 250 پھٕٹۍ دوٗرِ، ہۄکھ بیٚہہِ 600 پھٕٹۍ دوٗرِ۔ یُتھُے بہٕ أمِس سَمکھٕ، بہٕ وَنہٕ أمِس، حٲج صٲب، افسوس کی بات، یَتھ عمرِ منٛز ہونۍ بچہِ، گوٚوُے کیٛاہ؟ یُتھُے حٲج صٲب نٮ۪بر درٛاو، کُس ہٮ۪تھ؟ ژھاوٕلۍ بچہِ۔ ییٚمۍ دیُت، شیخ چِلین دیُت پنُن پان کتھ تل دٲرِتھ؟ کھورن۔ ہے حٲج صٲب، بہٕ کتہِ حظ مانے؟ یوٗت پیوٚوے انسان پتھر، ژٕ نِکھ ہونۍ بچہِ پانس سۭتۍ کوٚت؟ حٲج دوٚپُس، دپ پھٲتِر چھُکھا گوٚمُت؟ مےٚ حظ چھُ چشمن گاش برابر۔ یہِ نہ حظ چھُ ہوٗن کینٛہہ، یہِ حظ چھُ ژھاوُل۔ نہ چھُس ہینٛگ، لٔٹ وٕچھُس، بۄنہٕ وٕچھُن، پٮ۪ٹھٕ وٕچھُن، یہِ چھُ کیٛاہ؟ أمۍ کرے اورٕ حربہٕ وربہٕ، مگر بُزرگس چھُنہ یقیٖن یہِ کیٛاہ چھُ۔ ییٚمۍ سُنٛد حربہٕ گوٚو نہٕ تٔمِس پٮ۪ٹھ کارگر۔ یُتھُے حٲج صٲب برونٛٹھ کُن 250 پھُٹ دوٗر ووت، اَتھٮ۪ن آو بیٛاکھ۔ أمۍ حظ کٔر وۄنۍ بیٚیہِ تہِ حدٕے۔ أمۍ ووٚن، حٲج صٲب، افسوس کی بات، حج کٔرِتھ آوُکھ، عمرہ کٔرِتھ، ہونٮ۪ن ہُنٛد شوق وُنہِ تہِ۔ ہے، کیٛاہ چھُکھ وَنان؟ یہِ حظ چھُ ژھاوٕلۍ بچہِ۔ ہے، افسوس کی بات، پتہٕ حظ چھُ 60، پتہٕ حظ چھُ أچھن تھوڑا ژھانٛپھ پٮ۪وان۔ مےٚ وَن، بہٕ چھُس راتُک، مےٚ چھِ پَے یہِ کیٛاہ چھُ۔ ژےٚ چھُے دھوکہٕ لوٚگمُت، یہِ چھُنہٕ ژھاوٕلۍ بچہِ کینٛہہ، یہِ کیٛاہ چھُ؟ ہونہِ بچہِ۔ حٲج صٲبس چھُ تھوڑا ذہنس منٛز یِوان، اگر ہُہ اوس پھٲتِر گوٚمُت تہٕ ییٚمِس کیٛاہ اوس گوٚمُت؟ اگر ہُہ اوس کیٛاہ گوٚمُت؟ پھٲتِر، تہٕ تٔمۍ ؤنِو اَپُز، تہٕ مگر ییٚمِس أکِس کیٛاہ چھُ گوٚمُت؟ مےٚ چھُ باسان کیٛاہ تھامَتھ۔ یہِ حظ چھُ اکھ نظر أمِس ترٛاوان بٔنۍ، بیٛاکھ ہُپٲرۍ، ہُپٲرۍ چھُس باسان یہِ ژھاولٕے باسان، کیٛاہ؟ مگر یہِ چھُنہٕ پھٲتِر گوٚمُت، ہنٛگہٕ تہٕ منٛگہٕ کیٛازِ وَنہِ ہا یہِ تہِ سۄے کَتھ، یۄس کَتھ کٔمۍ ؤنۍ؟ لوٚگ نہ شکس منٛز، لوٚگ نہ پیٚنہِ۔ ییٖتِس کالس یقیٖن اوسُس، ہُہ گوٚوُس نہٕ غٲلب۔ یُتھُے یقیٖنس معموٗلی کمزوری آیس، وُنہِ گوٚوُس نہٕ مُکمل شک کینٛہہ، مگر رژھا رژھا گٔیس۔ ترٛیٚیمِس نِش یُتھُے تٔمۍ دوٚپُس، نہ حظ، کُلیتن بہٕ دِمے نہٕ مسجد پاکس اژنہٕ، میٲنۍ کلہِر پیٚیہِ پتھر، ژٕ اژکھ ہوٗن ہٮ۪تھ مسجد پاکس۔ سُہ کتہِ گوٚو، یوٗتاہ پیوٚو شوٹھ پتھر۔ کُل مِلا کے تٔمۍ حظ کوٚر بیٚیہِ تہِ زیادٕ مرچ مسالہ میک اپ کٔرِتھ، ژھٕنۍ تٔمۍ کتھٕ جورا ؤنِتھ۔ أمۍ ترٛوو ژھاوٕلۍ بچہِ کیٛاہ زٲنِتھ یَلہٕ۔ اگر گۄڈٕنیُک پھٲتِر اوس تہٕ دوٚیِم تہِ اوس نہٕ، وۄنۍ اگر دوٚیِم رژھا پھٲتِر تہٕ مگر أمِس ترٛیٚیمِس کیٛاہ اوس؟ نہ زاننم، نہ زانکھ۔ یِمن چھُ دراصل میانہِ ریشُک بڑٕ احترام کہِ مےٚ پزِ نہٕ، پزِ یہِ ہونہِ بچہِ کَسس تل تھاوُن، یہِ حظ چھُ ہونہِ بچہِ ژھُنُن یَلہٕ۔ ہُمو دِژ ژھاوٕلِس نظر، ہُکُن وولُکھ زرور تہٕ کوٚرُکھ بسم اللہ اللہ۔ تِمن کیٛاہ اوس کرُن؟ تِمن اوس کھیوٚن۔ تِمے کیٛاہ بَنہٕ وٕچھُو طرف۔ یِتھَے کٲٹھۍ ژٕ نٮ۪مازِ نِش نٮ۪بر کڑنہٕ خٲطرٕ، دیٖنہٕ نِش نٮ۪بر کڑنہٕ خٲطرٕ، ژےٚ پٮ۪ٹھ گژھِ یِہوٚے محنت، دیٖنس مُتعلق یی ژےٚ شک ترٛاونہٕ۔ نہ حظ، یہِ کتہِ چھُ؟ ہتہٕ حظ، یہِ کتہِ چھُ؟ گۄڈٕنٮ۪تھ وَنکھ ژٕ، ہے، یہِ چھُ اَپُز وَنان۔ مگر ییٚلہِ ژےٚ بار بار سوشل میٖڈیاہَس پٮ۪ٹھ یا ہر چینلہِ پٮ۪ٹھ یی بوزکھ، ژےٚ تہِ گژھِ ذہنس منٛز، ہے، دال میں کچھ۔ ییٚمہِ ساتہٕ ژےٚ ذہنس منٛز آیہِ، بس، عبادت تہٕ یہِ ہسا دیٖن مِٹیو۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری، اللہ پاک کٔرِنۍ مےٚ تہِ دستگیٖری۔ سوال چھُ؟ یِم چھا تٲویٖز کِنہٕ سوال چھُ؟ اذان اور اقامت کے وقت درود سلام پڑھنا کیسا ہے اور کیا دیوبند والے درود حضور نہیں مانتے ہیں؟ اذان اور اقامت کے، ییٚمہِ ساتہٕ اذان گژھِ، اذانہِ پتہٕ چھُ مسلم شریفس منٛز روایت، رسول رحمت علیہ الصلوۃ والسلام فرمو، یہِ تۄہہِ بٲنٛگۍ وٕچھوُن پران، تی پٔرِو تُہۍ تہِ۔ یہِ تُہۍ بٲنٛگۍ وٕچھون پران، تی پٔرِو۔ بٲنٛگۍ پَر اللہ اکبر، اللہ اکبر، تُہۍ تہِ پٔرِو یی ژورِ لٹہِ۔ بٲنٛگۍ پَر اشہد ان لا الہ الا اللہ دۄیہِ لٹہِ، تُہۍ تہِ پٔرِو۔ بٲنٛگۍ پَر اشہد ان محمد رسول اللہ دۄیہِ لٹہِ۔ نہ، صلی اللہ علیہ وسلم پوٚر نہٕ تٔمۍ، تٔمۍ سُنٛد کیٛاہ بوٗزوٕ تۄہہِ؟ اشہد ان محمد، یِژٕے ہن پٔرِو، یِژٕے ہن پٔرِو۔ حی علی الصلاۃ گژھِ دۄیہِ لٹہِ پٔرِو، تُہۍ پٔرِو لا حول ولا قوۃ الا۔ حی علی الفلاح دۄیہِ لٹہِ، تُہۍ پٔرِو لا حول ولا قوۃ الا باللہ۔ اللہ اکبر دۄیہِ لٹہِ، تُہۍ تہِ پٔرِو اللہ اکبر۔ لا الہ الا اللہ، صرف لا الہ، تُہۍ تہِ پٔرِو یِژٕے ہن۔ البتہ یُس تۄہہِ اشہد ان محمد رسول اللہ پوٚروٕ، اتھ اوس دِلی جذبہٕ، بہٕ گوٚژھُس اتھ کیٛاہ پرُن؟ درود۔ اذانہِ منٛز چھُنہٕ درود یِوان پرنہٕ کینٛہہ، مگر حضوٗرو فرموو، یُتھُے اذان مکمل گژھِ، وۄنۍ پٔرِو درود۔ وۄنۍ پٔرِو۔ اہن حظ۔ آ، فی الحال یہِ ہن تتھ تہِ یی جواب۔ یُتھُے اذان مکمل گژھِ، وۄنۍ کیٛاہ کٔرِو؟ وۄنۍ کٔرِو زٕ کامہِ۔ اکھ پٔرِو رسول رحمت علیہ الصلوۃ والسلامس پٮ۪ٹھ درود، یُس تۄہہِ یاد چھُ، یُس تۄہہِ، لڑٲے چھنہٕ تتھ بنان کینٛہہ، بس حضوٗرن تام چھِ نعمت واتناوٕنۍ بذریعہ ملک۔ دوٚیِم چیٖز، بیٚیہِ پٔرِو تُہۍ اللہم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف۔ کٔژ چیٖز گٔے؟ اکھ گوٚو درود تہِ گوٚو، یُس درود روٗد اذانہِ منٛز یُس پرُن اوس۔ حضوٗرو شریعتن فرموو، منٛزس مہ پٔرِو، مگر کتٮ۪ن پٔرِو؟ اتٮ۪ن چھُ نبی سٕنٛز ادا۔ دِل اوس یژھان منٛزس پرہاو، مگر ییٚتٮ۪ن نبی سُنٛد قانوٗن آو، اتٮ۪ن چھُنہٕ پرُن کینٛہہ، بلکہِ کر پٔرِو؟ تُہۍ پٔرِو، تۄہہِ زن بوٗزوٕ بیت الخلاہس منٛز اذان، أسۍ پروا تتٮ۪ن درود؟ گُستٲخی۔ نٮ۪بر نیرو تتٮ۪ن پرو۔ ییٚتٮ۪ن تہِ چھُ اذانہِ منٛز چھُنہٕ پرُن۔ یِتھے کٲٹھۍ اقامت گٔے، اقامت تکبیر آو پرنہٕ، تکبیرس منٛز آو اشہد ان محمد رسول اللہ۔ شریعتُک تقاضہٕ چھُ، فقہ حنفیہ، فقہ شافعیہ، مالکی، پوٗرٕ اُمتُک اتفاق چھُ، تکبیرس چھُنہٕ أنٛدرٕ کنہِ یِوان درود پرنہٕ۔ بعد میں پٔرِو ییٚمہِ ساتہٕ تۄہہِ باسِوٕ، مگر اتھ منٛز مہ پٔرِو، کیازِ قانوٗن چھُ اتٮ۪ن خاموش روزُن۔ ہاں، اذانہِ پتہٕ چھُنہٕ یہِ ہسا تلاوتُک حُکُم کینٛہہ، اذانہِ پتہٕ چھُ درودُک حُکُم، بیٚیہِ دُعہُک حُکُم۔ دیوبند والے درود حضور نہیں مانتے ہیں۔ درود حضور مطلب گوٚو صلی اللہ علیک یا رسول اللہ، الصلاۃ والسلام علیک یا رسول اللہ، یہِ گوٚو درود حضور۔ درود حضورس چھُ بُزرگو ووٚنمُت، درود حضور، حضورُک مطلب گوٚو حضوٗرن نِش وٲتِتھ، حضوٗرن نِش وٲتِتھ یُس درود پرنہٕ یِیہِ، تتھ چھِ ونان درود حضور۔ وۄنۍ چھِ زٕ شکلہٕ۔ رسول رحمتن متعلق چھُ اہل سنتُک عقیٖد، ان نلت یا ریح الصبا یوما الی ارض الحرم بلغ سلامی روضۃ فیہا النبی۔ رسول رحمت علیہ الصلوۃ والسلام چھُ روضہ پاکس اندر آرام ترٲوِتھ۔ اللہ تعالیٰ یژھِن اَسہِ تمام مومنن توٚت واتُن۔ کتابن منٛز چھِ لیکھِتھ، حجچن کتابن اندر، باب ما جاء فی زیارت قبر النبی صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ مومن نبی سٕنٛزِ مبارک قبرِ زیارت کرنہِ گژھِ، یہِ شخص گژھِن حضوٗرن ہٕنٛدِ رویہِ پاک کہِ طرفہٕ کھڑا، پنُن بُتھ کٔرِن حضوٗرن ہٕنٛدِس رویہِ پاکس کُن، تھڑ کٔرِن قبلس کُن، اتھن بِہِن، پتہٕ پٔرِن الصلاۃ والسلام علیک یا رسول اللہ۔ یِم تۄہہِ اورادِ فتحس اندر درودِ حضور پران چھِو، تِم 17، 18 کلمات پٔرِو کتتھن؟ یِہوٚے طریٖقہٕ اوس صحابہ کرامن ہُنٛد۔ علماء چھُنہٕ درودِ حضورس انکار کران، البتہ چھُ یہِ چیٖز کہِ اگر یتھ جایہِ أسۍ پرو، تمہِ ساتہٕ کیٛاہ پزِ اَسہِ نظریہ تھاوُن؟ میون یہِ درود چھُ ملک بوزان، تِم ملک چھُ کوٚت واتناوان؟ بر ذاتِ اقدس محمد عربی علیہ الصلوۃ۔ یہِ گوٚو مختصر مختصرٕے۔ ننگے سر نماز پڑھنا کیسا ہے؟ نمازی کے آگے سے گزرنا کیسا ہے؟ یہِ ہسا ننگے سر نماز پڑھنا، اتھ آوا سوالس جواب؟ پرٕنۍ چھا وۄنۍ؟ کیٛاہ چھُ کرُن؟ دۄن دورن منٛز چھُ، ییٚمہِ ساتہٕ انسان غریٖب گژھِ، اللہ تعالیٰ مہ بنٲیِن کٲنٛسہِ غریٖب، ییٚمہِ ساتہٕ انسان احرامس منٛز۔ کٲشرو کٔر حرمِ پاکس منٛز تہِ لڑٲے، پتھر پیٚیِکھ اورٕ یورٕ۔ ہے، مےٚ چھَنہٕ آز تام زانٛہہ ٹوٗپۍ کلہٕ پٮ۪ٹھ ترٛٲومژٕے، تُہۍ کیٛاہ مےٚ چھُو ییٚتہِ نوٚو فلسفہ ونان ٹوٗپۍ؟ ہے، یہِ حظ چھُ نبی سُنٛد دیٖن۔ احرام کِس حالتس منٛز گژھِ نہٕ مٔہنِس کلس ژادر روزٕنۍ، ٹوٗپۍ روزٕنۍ، تیٚلہِ چھُ قۄربٲنی لٲزِم کھسُن جُرمانہٕ۔ ہے، بہٕ کتہِ مانَے؟ ہے، ژٕ نا مانکھ، نبی سُنٛد کلمہٕ چھُتھ نا پوٚرمُت، مان۔ ادٕ حظ، وۄنۍ حظ آوُم سمجھ۔ لیکن غریٖب چھُنہٕ انسان کینٛہہ، امیُک مطلب یِتھے کٲٹھۍ احرامس منٛز چھُنہٕ کینٛہہ۔ امہِ علاوٕ یۄس تہِ حالت چھِ، انسانس پزِ نہٕ کلس پردٕ بغٲر روزُن۔ اللہ تعالیٰ کٔرِن سارنٕے توفیق عطا۔ نمازی کے آگے سے گزرنا کیسا ہے؟ یۄس مسجد 6 6 36، 60 باے 60 آسہِ، 6 6، یۄس 360 فُٹ آسہِ، تتھ کٔرِو تُہۍ، کُنہِ ساتہٕ چھُ ٹرینگلس منٛز آسان، کُنہِ ساتہٕ چھُ سُکیرس منٛز آسان، کُنہِ ساتہٕ چھُ گولٲیی منٛز آسان، تُہۍ چھِو سُہ میجرمنٹ زانان، 360 فُٹ کِتھ کٲٹھۍ ہٮ۪کو أسۍ، تتھ کِتھ کٲٹھۍ کرو پیمٲیش۔ اگر مسجد ییٖژاہ بٔڑ چھِ، مسجد ییٖژاہ، پٔتۍ کِنۍ چھِ نمٲزۍ، بُتھِ کنۍ چھُ نفر، أمِس چھِ مجبوٗری۔ اگر مسجد، یہِ ہسا 60 باے 60 چھِ، یہِ بُتھِم مُقتدی ہیٚکہِ أمِس پٔتمِس مُقتدیَس بُتھِ نیٖرِتھ، مگر کۭژاہن؟ ییٚتٮ۪ن أمِس مُقتدیَس أچھن ہٕنٛز نظر آسہِ پٮ۪وان، اَتہِ پٮ۪ٹھ پزن قدم 5، 10 قبلس کُن نیرُن، پتہٕ ہیٚکہِ نیٖرِتھ۔ اتھ کیسس منٛز چھُ بُتھِ نیرُن جٲیز۔ یۄس مسجد 60 باے 60 لۄکٕٹ چھِ، اپٲرۍ پزِ نہٕ کٲنٛسہِ انسانس بیٚیِس نٮ۪مٲزِس بُتھِ نیرُن، یا تہِ چھُس رُکُن، یا تہِ چھُس رُکُن۔ وۄنۍ اگر درٛاو، أمِس چھِ تِژھ ایمرجنسی کیس، سُہ معاملہٕ چھُ الگ۔ ییٚتہِ چھُنہٕ لُکن کانٛہہ معاملہٕ آسان، یِمن چھُ موبایل تہٕ تموک آسان چیوٚن تہٕ نیران کٕمن بُتھِ؟ مجبوٗری چھَنہٕ ییٚتہِ کٲنٛسہِ آسان۔ ییٚمِس مجبوٗری آسہِ، سُہ آسہِ ہسپتالس منٛز، سُہ آسہِ نہٕ مسجد منٛز تَمہِ ساتہٕ۔ مجبوٗری ہٕنٛدِ خٲطرٕ چھُ قانوٗن الگ۔ ییٚمِس نہٕ مجبوٗری آسہِ، تٔمِس پزِ نہٕ نٮ۪مٲزِس بُتھِ نیرُن۔ حضوٗرو فرموو، یہِ چھُ تیوٗتاہ بوٚڑ گۄناہ، اگر ژےٚ 40 ؤرین تہِ پیٚیہِ انتظار کرُن، ژٕ نیرکھ نہٕ أمِس بُتھِ۔ باقین رِوایتن منٛز 40 دۄہ، 40 پۄہر، 40 لمحہ، یہِ چھُ تیوٗتاہ بوٚڑ گۄناہ، ہنٛگہٕ تہٕ منٛگہٕ گژھِ نہٕ کٲنٛسہِ بُتھِ نیرُن۔ وۄنۍ اگر کُنہِ ساتہٕ مجبوٗری گٔے، اکھ روایت چھِ، أمِس مُقتدیَس پزِ أمِس اتھٕ سۭتۍ اشارٕ کرُن۔ مگر یہِ تہِ چھُ بجہِ ماجہِ ہُنٛد، یہِ کتہِ مانہِ؟ یہِ چھا مانان؟ أمۍ ترٛووُس نالس تھپھ، پون پتھر، کھوٚتُس پٮ۪ٹھ۔ ارے بھائی، ژےٚ اوسُے یہِ رُکاوُن، ژےٚ کتہِ اوسُے تھرٛوٚل کرٕنۍ مسجد منٛز؟ ژےٚ ونیوُے شریعتن اشارٕ امہِ موٗجوٗب تاکہِ چٲنۍ نٮ۪ماز گژھِ نہٕ خراب گژھٕنۍ، مگر ژےٚ کٔرٕتھ وۄنۍ نٮ۪ماز خراب، نہ آوُے ژےٚ سمجھ، نہ آو۔ لہذا وۄنۍ اگر، ہاں، تمہِ ساتہٕ چھُ انسان مُجرم یُس دروازس پٮ۪ٹھ بیوٗٹھ۔ اڑٮ۪ن چھُنہ جُمعہ عادت، تِم کتٮ۪ن بیٚہوان؟ أتھۍ یِمن نیرُن۔ وۄنۍ یُس اپٲرۍ نیرِ، تٔمِس تہِ گۄناہ، مگر بوٚڑ گۄناہ چھُ کٔمِس؟ لہذا یۄس مسجد 60 باے 60 آسہِ، بصورت یہِ قانوٗن، یہِ ہیٚکہِ أمِس بُتھِ نیٖرِتھ۔ یۄس لۄکٕٹ مسجد آسہِ، اتھ منٛز چھُنہٕ أمِس نٮ۪مٲزِس بُتھِ نیرنس اجازت کینٛہہ۔ امام قعدِ اخیر بھول گیا تو کیا حکم ہے؟ قعدِ اخیر چھُوا پَے کتھ ونان؟ ژورن رکعتن منٛز چھِ زٕ اتحیات، گۄڈٕنیُک اتحیات تہٕ لاسٹُک۔ اگر گۄڈٕنیُک اتحیات مٔشِتھ گژھِ، اتھ چھُ ٲخرس پٮ۪ٹھ سجدے سہو کرُن تہٕ مسلہٕ گوٚو حل۔ اگر دوٚیِم اتحیات مٔشِتھ گوٚو، کیٛاہ گوٚو؟ دوٚیِم اتحیات بِہُن، یہِ چھُ فرض۔ اگر فرض مٔشِتھ گوٚو، پتہٕ آیہِ سلام پھِرنہٕ، اتھ چھُنہٕ سجدے سہو، نماز ضایع تہٕ برباد۔ ایک رکعت پر قعدہ کیا تو کیا حکم ہے؟ اگر کٲنٛسہِ شخصن زٕ رکعت نماز آسہِ پرنہِ، أمۍ کوٚر گۄڈٕنِکسٕے رکعتس پٮ۪ٹھ کیٛاہ؟ اتحیات۔ وۄنۍ چھُ، أسۍ ونو نسیان گوٚوس، مٔشِتھ گوٚوس۔ اگر مٔشِتھ گوٚوُس، جماعت چھُ پران، پٔتۍ کِنۍ دِنس لُقمہٕ، تیٚلہِ لگٮ۪س پَے کہِ مےٚ گوٚو مٔشِتھ۔ اگر کُنہِ زٔنۍ چھُ پران، پَے تہِ لٔجِس نہٕ، یہِ چھُ رۄبس پٮ۪ٹھ ترٛاوُن یہِ معاملہٕ، اتھ سۭتۍ چھَنہٕ اسہِ بحث کرٕنۍ، کیٛازِ یہِ گوٚو أمِس مٔشِتھ، اسہِ چھَنہٕ پَے، أمِس تہِ چھَنہٕ پانس پَے، اسہِ لٔج وۄنۍ پَے۔ مگر ژےٚ ییٚمہِ ساتہٕ أمِس ووٚنُتھ، أمِس چھُ یقیٖن مےٚ گوٚو نہٕ مٔشِتھ، أسۍ ہٮ۪کو نہٕ وۄنۍ یِہنٛدِس کیسس سۭتۍ مداخلت کٔرِتھ۔ مقتدی کی قسمیں، مدرک، لاحق، مسبوق اور لاحق مسبوق۔ مدرک مقتدی گوٚو سُہ یُس اللہ اکبر پٮ۪ٹھ سلامہِ تام کٔمِس سۭتۍ روٗد؟ امام صٲبس سۭتۍ۔ مدرک تہِ چھُ ونان تٔمۍ سٕے۔ لاحق ونو تٔمِس، ییٚمۍ اللہ اکبر کوٚر، منٛزس رکعت اکھ جوڑا پوٚرُن، مٔنٛزۍ پھُٹُس وضوٗ تہٕ درٛاو نٮ۪بر۔ پتہٕ آو بیٚیہِ جُڑیو امام صٲبس سۭتۍ۔ بیٛاکھ گوٚو مسبوق، ییٚمِس کانٛہہ رکعت پیٚیہِ، کانٛہہ رکعت پنہٕ پتہٕ جُڑیو یہِ کٔمِس سۭتۍ۔ یِمن چھِ ترٛٮ۪نؤنی الگ الگ حُکم۔ اگر بہٕ تتھ تفصیٖل کرٕ، تتھ گژھِ بیٛاکھ گھنٹہٕ، تُہۍ ژٔلِو داریو کِنۍ۔ نماز پڑھتے وقت آنکھیں بند رکھنا کیسا ہے؟ روایتن کتابن منٛز چھُ آمُت، تٔمِس انسانس کاز تٮ۪مبر یُس نمازِ منٛز کیٛاہ آسہِ تھاوان، گرچہِ تتھ سندِ کلام چھُ، بلا وجہ پزِ نہٕ نمازِ منٛز أچھ بنٛد تھاونہِ۔ وۄنۍ چھِ نوجوان دپان، تس مےٚ حظ یِوان کیٛاہ وسوسہٕ یِوان۔ بعضی حضرات چھِ کمہِ موٗجوٗب کران یہِ؟ وسوسو نِش پنُن پان بچاونہٕ خٲطرٕ۔ ییٚمِس انسانس وسوسہٕ آسن یِوان، سُہ کرِ سورہ فاتحہ۔ اگر سُہ کُنہِ زٔنۍ نماز پران، پتہٕ پرِ سُہ سورہ فاتحہ زمہِ سوٗر، تٔمِس یی نہٕ وسوسہٕ، دٮ۪ماغ روٗد نہٕ آوُر۔ یہِ وسوسہٕ چھُ تمہِ ساتہٕ یِوان، ییٚمہِ ساتہٕ انسان کٔمِس پٔتۍ کِنۍ آسان۔ یہِ ما چھُ پران کِہیٖنۍ، یہِ ما پرن کینٛہہ۔ اگر یہِ حنفی چھُ، یہِ کٔرِن سورہ فاتحس دٮ۪ماغس منٛز غور۔ الحمدللہ رب، کتھ منٛز پرِ؟ ییٚمہِ ساتہٕ یہِ دٮ۪ماغس منٛز پرِ، دِلس منٛز پرِ، دٮ۪ماغ گوٚو نہٕ آوُر، ابلیس یی نہٕ۔ وۄنۍ ییٚمہِ ساتہٕ سورہ فاتحہ مۄکلون پٔرِتھ، وۄنۍ کٔرِن اَمہِ کِس ترجمس پٮ۪ٹھ غور، دٮ۪ماغ روٗد آوُر، ابلیس یی نہٕ اوٚت۔ اَمہِ پتہٕ کٔرِن زمہِ سوٗرس پٮ۪ٹھ غور، الفاظن پٮ۪ٹھ غور تہٕ کلماتن پٮ۪ٹھ غور، ابلیس یی نہٕ یوٚت۔ ییٚلہِ نہٕ ابلیس توٚت یی، تیٖتِس کالس آسو أسۍ رکوعس منٛز ؤتھمٕتۍ، پتہٕ گٔے أسۍ تسبیح پٮ۪ٹھ غور، ییٖتِس کالس أسۍ سلام پھِرو تہٕ شیطان ژھٕنون دفع کٔرِتھ۔ اذان اور اقامت کا جواب دینے کا صحیح طریقہ کیا ہے؟ سُہ کوٚر مےٚ ہُے چیٖز عرض۔ تۄہہِ آوا مسلہٕ سمجھ؟ جنازے کے وضو سے پنج وقتہ نماز پڑھنا کیسا ہے؟ ہٮ۪کو پٔرِتھ۔ یُس وضو جنازٕ خٲطرٕ آو کرنہٕ، تَمہِ وضو سۭتۍ ہٮ۪کو أسۍ یہِ پانٛژھ وقت نماز۔ البتہ اگر تیمم آو کرنہٕ کَمہِ خٲطرٕ؟ جنازٕ خٲطرٕ۔ تَمہِ تیمم سۭتۍ ہٮ۪کوا أسۍ یہِ کیٛاہ پٔرِتھ؟ یہِ چھُ مسلہٕ۔ یہِ چھُنہٕ مسلہٕ کینٛہہ کہِ یُس وضو جنازٕ خٲطرٕ آو کرنہٕ، تَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ پانٛژھ نٮ۪ماز پٔرِتھ کینٛہہ۔ أسۍ ہٮ۪کو پانٛژھ نٮ۪ماز تہِ پٔرِتھ، خانہ کعبس طواف تہِ کٔرِتھ، قرآن پاکس تھپھ کٔرِتھ تہِ ہٮ۪کو تلاوت کٔرِتھ۔ البتہ اگر کٲنٛسہِ تیمم کوٚر یتھ وجہس پٮ۪ٹھ، اگر مےٚ وضو کوٚر تہٕ میتس کرن دفن، مجبوری اندر چھُ أمِس شخصس أمِس جنازٕ خٲطرٕ تیمم کرُن، یہِ چھُ ایمرجنسی کیس، یہِ تیمم چھُ اَمہِ خٲطرٕ۔ وۄنۍ ہیٚکہِ نہٕ اتھ تیممس پٮ۪ٹھ یہِ کیٛاہ کٔرِتھ؟ باقی نماز ہیٚکہِ نہٕ پٔرِتھ۔ وضو کے بعد دعا پڑھ کر انگلی اٹھانا صحیح ہے یا نہیں؟ حدیثن منٛز چھِ روایت موجود آمٕژ، البتہ اتھ چھِ محدثین کلام کران۔ اصول حدیثس منٛز چھِ ونان حدیث حسن لغیرہ، یہِ تہِ چھُ حدیثن ہُنٛد اکھ قٕسم آسان۔ کٲشِر پٲٹھۍ ونہو، اکھ شخص چھِ کتھ کران، أمِس چھُ مٔنٛزۍ مٔشِتھ گژھان، بیٛاکھ شخص أمِس تہِ چھُ مٔشِتھ گژھان، بیٛاکھ شخص أمِس تہِ چھُ، پانٛژو نفرو کٔر اکٕے کتھ، مگر لُکھ چھِ دپان یِمن چھُ مٔشِتھ۔ اگر یہِ کتھ اکوے ونہِ، لُکھ دپن أمِس چھُ مٔشِتھ گژھان، خبر کیٛاہ اوسُس ونُن، شک روٗدا کِنہٕ نہٕ؟ ییٚلہِ وۄنۍ پانٛژو اکٕے کتھ کٔر، بیٚیہِ چھُ باسان تو اپُز ناو چھُ، یِمن چھُ مٔشِتھ گژھان، مگر پانٛژوے کرن نہٕ اکٕے کتھ، امیُک مطلب اتھ کتھِ چھُ پٔتۍ کِنۍ کیٛاہ تامَتھ بُنیاد۔ یِتھِس حدیثس چھِ ونان حدیث حسن لغیرہ۔ أکِس حدیث پاکس منٛز چھُ آمُت، ییٚمہِ ساتہٕ تُہۍ نیٚبرٕ کنہِ وضو کٔرِو، کھُلہٕ آسمانس تل، گرِ نہٕ چھتس تل، پارِ منٛز نہٕ کینٛہہ، نیٚبرٕ کنہِ کٔرِو وضو، تَمہِ ساتہٕ اگر تُہۍ شہادتٕچ اونٛگُج کُکُن تُلِو، تُہۍ دِیِو رۄبہٕ سٕنٛزِ عظمتس گوٲہی، تُہۍ دِیِو یتھ چیٖزس تِہنٛدِس عظمتس گوٲہی کہِ اللہ تعالیٰ چھُ وحدہ لا شریک، أمِس چھُ گُنجٲیِش، أمِس خٲطرٕ چھُ جنتُک وعدٕ۔ مگر اتھ پٮ۪ٹھ چھنہٕ لڑٲے کرٕنۍ، یُس نہٕ اونٛگُج تُلہِ تٔمِس چھنہٕ کانٛگٕر والٕنۍ، ییٚمۍ تُج تٔمِس چھنہٕ اونٛگُج پھٕٹراوٕنۍ، یہِ چھُ اختیٲری معاملہٕ۔ ییٚمِس گُنجٲیِش چھِ سُہ کرِ عمل، ییٚمِس نہٕ اگر نہٕ کرِ تہٕ کانٛہہ مسلہٕ چھُنہٕ۔ جس پر سجدہ سہو واجب ہو، دونوں طرف سلام پھیر دے تو کیا حکم ہے؟ ییٚمِس شخصس سجدے، گۄڈٕنیتھ چھنہٕ کٔشیٖرِ منٛز یِہوٚے پَے کہِ سجدے سہو کر چھُ گژھان وٲجِب۔ اِمامس پھُٹ وضوٗ تہٕ سجدے سہو۔ سمجھ چھُنہ؟ اَمے موٗجوٗب گژھِ کوٗشِش کرٕنۍ اِمام سُہ بناوُن ییٚمِس مسٲیلن ہُنٛد کیٛاہ آسہِ۔ اگر کٲنٛسہِ شخصن دُطرفہٕ سلام پھِر، أمِس اوس کیٛاہ کرُن؟ سجدے سہو اوس کرُن، مگر أمۍ پھِر کُکُن؟ دۄنوَیو طرفہٕ سلام۔ أمِس گوٚو نسیان۔ کیٛاہ گوٚوُس؟ اگر نہٕ أمۍ سیٖنہٕ کُکُن پھیُر، پتھ کُن، کتھ کٔرٕن نہٕ کینٛہہ، پٔتۍ کِنۍ آو لُقمہٕ دِنہٕ، یہِ ہیٚکہِ زٕ سلام پھِرنہٕ پتہٕ تہِ کیٛاہ کٔرِتھ؟ سجدے سہو التحیات ہیٚکہِ مُکمل کٔرِتھ۔ اگر أمۍ سیٖنہٕ پھیُر، کتھ پھِر، یہِ ہسا کتھ کٔرٕن، نٮ۪ماز پھُٹ، یہِ نٮ۪ماز چھِ نَیہِ دۄہراوٕنۍ۔ قعدے میں سورہ فاتحہ پڑھا تو کیا حکم ہے؟ اگر کٲنٛسہِ التحیاتس منٛز التحیات بجائے کیٛاہ پوٚر؟ سورہ فاتحہ، یِہنٛز نٮ۪ماز ؤژھ نکھٕ۔ مگر زٲنِتھ مٲنِتھ یہِ کرُن چھُنہٕ جٲیِز۔ سمجھ چھا یُن؟ کیٛازِ کہِ یُس شخص، ہاں، وۄنۍ چھُ یہِ معاملہٕ، اگر یہِ کٲم اِمامن کٔر، اگر یہِ کٲم کٔمۍ کٔر، تیٚلہِ چھُ سجدے سہو۔ اگر یہِ کٲم مُقتدین کوٚر تہٕ کٕہٕنۍ مسلہٕ چھُنہٕ، کیٛازِ سُہ کٕہٕنٛدِس اقتداہس منٛز چھُ۔ اِمام سٕنٛز یہِ غلطی چھَنہٕ برداشت کینٛہہ، سارنٕے چھُ سجدے سہو کرُن۔ اگر یہِ غلطی مُقتدیس گٔے تہٕ کٲنٛسہِ چھُنہٕ سجدے سہو۔ جس کی رکعت چھوٹ گئی، اگر وہ امام کے ساتھ سلام پھیر دے تو وہ کیا کرے؟ جس کی رکعت چھوٹ گئی، اگر وہ امام کے ساتھ سلام پھیر دے تو وہ کیا کرے؟ اصل چھُ یہِ مسبوق۔ مسبوقس چھُ حُکم یہِ، ییٚمِس کانٛہہ رکعت پیٚمٕژ آسہِ، اِمام یُتھُے سلام پھِرِ، أمِس شخصس چھَنہٕ سلام پھِرٕنۍ۔ کیٛاہ چھَس نہٕ کرٕنۍ؟ أمِس چھُ رُکُن، ییٖتِس کالس اِمام سلامو نِش فارغ گژھِ، اَدٕ کیٛاہ وَتھِ یہِ؟ وۄنۍ گوٚو کٲنٛسہِ مٔشِتھ، تٔمۍ تہِ پھِر سلام۔ مٔشتھس منٛز چھُ قانوٗن، أمِس گژھِ نہٕ نٮ۪ماز ضایع۔ أمِس پَے چھِ سلام پھِرٕنۍ چھَنہٕ جٲیِز، پتہٕ تہِ پھِر أمۍ شخصن، ییٚمِس کانٛہہ رکعت پیٚمٕژ آسہِ، أمِس پھٕٹ نماز أتھی، أمِس چھِ نماز نَیہِ دۄہراوٕنۍ۔ چوری کی بجلی سے وضو کر کے نماز پڑھنا کیا ہے؟ مےٚ چھُ باسان اَتھ پَزِ نہٕ جواب دیُن۔ کیٛاہ چھُو تۄہہِ باسان؟ وۄنۍ چھا ژوٗرِ کُس وَنہِ یہِ چھُ جٲیِز؟ ہاں؟ ژوٗرِ کُس وَنہِ یہِ چھُ؟ وۄنۍ چھُ کٲشِر تھوٚمُت یا دَپان گورمٮ۪نٛٹ چھُنہ ہوٗنٛژ، یہ غلط بات ہے۔ گورمٮ۪نٛٹ چھُنہ، گورمٮ۪نٛٹَس یُس مرکزِ خزانہٕ چھُ، تَتھ چھُ پبلِکُک پونٛسہٕ یِوان۔ گورمٮ۪نٛٹَس چھُنہٕ پَنُن پونٛسہٕ، گورمٮ۪نٛٹَس چھُ پونٛسہٕ کُہُنٛد یِوان؟ پبلِکُک۔ پگاہ آسہِ اسلٲمی نظام، تِمن تہِ آسہِ پگاہ یہِ ہسا یہِ سسٹم، تَمہِ ساتہٕ کیٛاہ وَنو أسۍ؟ مسلہٕ چھُنہٕ گورمٮ۪نٛٹُک، مسلہٕ چھُ یہ امت کی امانت ہے، یہ انسانیت کی امانت ہے۔ لہذا یہِ ژوٗرِ ہُنٛد یہِ ہسا بیلر مولوی صٲبس ٲسِن لٲگِتھ، پھر بھی ناجائز ہے، مسجد وٲلۍ کٔرِن پھر بھی ناجائز۔ البتہ اتھ پٮ۪ٹھ یُس وضوٗ آو کرنہٕ، أسۍ ونو یہِ آب چھُ ناپاک، البتہ امہِ سۭتۍ وضوٗ کرُن چھُ مکروہ۔ کیٛاہ چھُ کرُن؟ نماز وسہِ نکھٕ۔ نماز وسہِ کِتھ کٲٹھۍ؟ تۄہہِ چھُوا حلوٕ کھیوٚمُت؟ چھُنا کھیوٚمُت؟ کھیوٚمُت آسِوٕ ساروٕے؟ کِنہٕ تۄہہِ چھُو، ہاں، ساروٕے چھُنا کھیوٚمُت؟ حلوس زن ترٛوو اَسہِ رُہن آب چِڑِتھ، یہِ حلوٕ گژھِ پاک کِنہٕ ناپاک؟ یہِ چھُ پاکٕے، مگر مزٕ بدلہِ سا؟ ہیٚکیا کھٮ۪تھ وۄنۍ کانٛہہ؟ مکروہ مطلب گوٚو یِہوٚے۔ اتھ نٮ۪مازِ چھُ سُہ اکہِ قٕسمُک سُہ اکھ مُشکا وۄتھان، یہِ چھَنہٕ پتہٕ سۄ تتھ قٲبِل روزان۔ فٲیدٕ کیٛاہ چھُ پنٕنۍ نماز ضایع کرٕنۍ؟ جمعے کا خطبہ سننے کے لیے کس طرح بیٹھنا چاہیے، جبکہ یہاں کچھ لوگ وہ کرتے ہیں، پھر یہ کرتے ہیں؟ خطبس منٛز چھُ انسانس تِتھ کٲٹھۍ بِہُن، یِتھ کٲٹھۍ أمِس پانس آرام روزِ۔ یہِ گژھِ نہٕ تِتھ کٲٹھۍ بِہُن کینٛہہ، یہِ پیٚیہِ قبرستان واتُن، زنٛگہٕ گژھِ نَس بِہِتھ، ہُتہِ چھُ موسم آز خراب۔ شریعتن چھُ، یُس أسۍ اتحیات چہِ شکلہِ منٛز بیٚہوان چھِ، یہِ چھُ از قبیلِ ادب، بیٚہکھ تہٕ بہتر۔ اگر نہٕ تِتھ کٲٹھۍ بیٚہکھ تہٕ گۄناہ چھُنہٕ، کُنہِ ساتہٕ پزِ یہِ طریٖقہٕ کار بدلاوُن تہِ، کُنہِ ساتہٕ پزِ یِتھ کٲٹھۍ بِہُن تہِ، کُنہِ ساتہٕ پزِ تِتھ کٲٹھۍ تہِ بِہُن، مگر أکسٕے شکلہِ منٛز گژھِ نہٕ بِہُن۔ رسولِ رحمتو چھُ اُمتس رحمت ہیٚچھنٲومٕژ، سختی نہٕ۔ یُس وۄنۍ یِتھ کٲٹھۍ بیوٗٹھ، أڑۍ چھِ آز جوڑن دگ، لُکھ دَپان، تو دیٖنن کۭژاہ سختی چھِ کٔرمٕژ، وۄنۍ پھٕٹۍ مےٚ کوٚٹھۍ۔ اگر وۄنۍ اِمامن خۄطبہٕ زیادَے پَہم زیٹھروو، پیوٚو نہ یہِ بُزرگ أتھی پتھر۔ شریعت چھِ ژےٚ وَنان، اگر ژٕ پَنٕنۍ پٲٹھۍ تہِ بیٚہکھ، کانٛہہ معاملہٕ چھُنہٕ۔ میٲنۍ جواب ما گڑبڑ گژھان؟ او، یِم چھو تٲویٖز کِنہٕ بیٚیہِ کیٛاہ؟ عقیدہ حیات النبی کیا ہوتا ہے؟ اُمتس چھُ یہِ عقیدٕ، کل نفس ذائقۃ الموت، ہر مخلوقس چھُ ییٚمہِ دُنیا نیرُن، ہر مخلوقس چھُ ییٚمہِ دُنیا۔ انبیاہن متعلق تہِ چھُ یِہوٚے قانوٗن، تِمو تہِ کوٚر ییٚمہِ دُنیا وصال، مگر نبیَن متعلق چھُ پوٗرٕ اُمتُک اتفاق، نبی چھُ پننٮ۪ن قبرن اندر کیٛاہ؟ حیات۔ حیاتُک مطلب گوٚو، تِم چھِ تَتھ دٲیرَس منٛز، تِمن چھِ زندگی حٲصِل۔ تَمیُک مطلب گوٚو نہٕ یہِ چیٖز کینٛہہ کہِ یہِ بہٕ ییٚتھٮ۪ن کَتھ کَرٕ، تِم بوزن، یہِ تِم تَتھٮ۪ن عبادت کَرن، أسۍ وٕچھو۔ سُہ چھُ برزخی حیات، سۄ چھَنہٕ دُنیٲوی حیات، مگر تَتھ منٛز چھُ احترامُک تعلق یہِ چیٖز۔ ییٚمہِ ساتہٕ أسۍ روضہ رسوٗلَس پٮ۪ٹھ گژھو، تَتھٮ۪ن چھُنہٕ زورٕ کَتھ کَرٕنۍ، تَتھٮ۪ن چھُنہٕ بیوقوٗفی کَرٕنۍ، تَتھٮ۪ن چھُنہٕ ویٖڈیو شوٗٹِنٛگ کَرٕنۍ، تَتھٮ۪ن چھُنہٕ میوٗزِک ترٛاوُن۔ کیٛازِ؟ رسولِ رحمت چھُ پننِس روضہ پاکس اندر آرام ترٲوِتھ، تمام نبی یِمو دُنیاہس منٛز وصال کوٚر، ماسوائے حضرت عیسیٰ علیہ الصلوۃ والسلام، تِمن چھُنہٕ انتقال گوٚمُت۔ مرزائی مذہب اور اسلام، قیامت تک کتنے دجال آئیں گے؟ مرزائی مذہب اور اسلام، یہِ کیٛاہ چھُ؟ بٹہٕ تہٕ مُسلمان چھُ اَکُے؟ تۄہہِ کیٛاہ چھُو باسان؟ یہِ چھُ دَپان مرزائی مذہب اور اسلام، اسلام الگ ہے اور مرزائیت چھِ، مرزائیتس متعلق چھُ تمام اہل سنتُک عقیدٕ۔ حنفی ٲسِن، بریلوی ٲسِن، دیوبندی ٲسِن، جماعتی ٲسِن، اہل حدیث ٲسِن، شافعی ٲسِن، مالکی ٲسِن، حنابلہ ٲسِن، ظاہری ٲسِن، تمامن ہُنٛد اتفاق، ییٚمۍ تہِ کٲنٛسہِ نبی محترم علیہ الصلوۃ والسلام پتہٕ نبی آسُک دعویٰ کوٚر، سُہ چھُ مرتد تہٕ زندیق۔ مرزا غلام احمد قادیانی چھُ سُہ، ییٚمۍ 1839 منٛز چھُ سُہ زٮ۪وان، 1909 منٛز چھُ سُہ انتقال کران۔ تٔمۍ چھُ زندگی ہٕنٛدِس ٲخری سٹیجس منٛز دعویٰ کوٚرمُت کہِ العیاذ باللہ، رسول رحمت چھُنہٕ ٲخری پیغمبر کینٛہہ، ٲخری پیغمبر چھُس بہٕ۔ لہذا تِمن متعلق چھُ عالمِ اسلامن کفرُک فتویٰ دیُتمُت۔ یہِ چھُنہٕ جذبات کِس بُنیادس پٮ۪ٹھ کینٛہہ، یہِ حقیقت کی بنیاد پہ۔ قیامت تک کتنے دجال آئیں گے؟ خبر کۭتیاہ یِن، البتہ 30 ہُنٛد چھُ تذکرٕ زیادٕ پہن آمُت۔ تِمن 30 یُس انٹرنیشنل آسہِ، تٔمِس چھِ وَنان اصل دجالِ اکبر۔ دجال کٔمِس وَنو؟ یُس شریعتس گول مول کرِ، یُس لُکن وسوسہٕ ترٛایہِ، ہے مسجد کوٚت گژھو، سُہ تہِ چھُ دجال۔ دجالن ہُنٛد ساروی کھۄتہٕ بوٚڑ قٕسم چھُ یہِ، یُس اتھس کٮ۪تھ جنت تہٕ جہنم آسہِ، سُہ آسہِ نہٕ جنت تہٕ جہنم، سُہ آسہِ جادو۔ تتھ کُن وٕچھِتھ گژھن لُکھ گمراہ۔ یہِ آسہِ تیُتھ بوٚڑ بار فتنہٕ۔ حضوٗرو فرموو، یہِ دور آسہِ سُہ، عمل کیٛاہ عمل، ایمان بچاوُن آسہِ مُشکل۔ یِہوٚے آسہِ سُہ دور، کالہٕ شۄنٛگہِ مُسلمان مومِن، صُبحن وۄتھِ کیٛاہ بٔنِتھ؟ اللہ تعالیٰ بچٲیِن یِہِنٛدِ فتنہٕ نِش، بلکہِ یِہِنٛدِ یِنہٕ برونٛٹھٕے دِیِن اَسہِ اللہ تعالیٰ موت، أسۍ گژھو نہٕ یِہُنٛد دور وٕچھِنۍ۔ بدعت کیا ہے اور کرنے والوں کے لیے کیا حکم ہے؟ بدعت گٔے سۄ عمل یتھ أسۍ ونو یہِ گوٚو دیٖن، مگر اوس نہٕ دیٖن۔ نوٗنس کھنٛڈ ونُن تہٕ کھنٛڈس نوٗن ونُن، پتہٕ لُکن ونُن یہِ سُہ کھنٛڈ یُس نہٕ کھنٛڈ چھُ، یہِ کھیوٚن چھُ عبادت، سُہ نوٗن یُس نہٕ نوٗن چھُ کینٛہہ، یہِ کھیوٚن چھُ عبادت، أتھۍ چھِ ونان بدعت۔ آوا سمجھ؟ کیا وسیلہ دے کر اللہ سے مانگ سکتے ہیں؟ کس چیز کا وسیلہ دینا ہے؟ وسیلہٕ مطلب گٔے اللہ تعالیٰ ہس رحمتُک واسطہٕ دیُن۔ وسیلہٕ چھُ ناو اللہ تعالیٰ ہس رحمتُک واسطہٕ دیُن، أتھۍ چھُ ناو وسیلہٕ۔ اے رۄبا، رحمتہٕ کہِ برکت کر پنُن فضل عطا۔ یۄس رۄب سٕنٛز رحمت مخلوقس پٮ۪ٹھ وسان چھِ، اصل چھُ وسیلہٕ کیٛاہ؟ تمے رحمتُک چھُ واسطہٕ کٔمِس یِوان دِنہٕ؟ بس، یہ وسیلہ ہے۔ دیوبندیت کیا ہے؟ دیوبندیت چھنہٕ کانٛہہ نٔو جماعت کینٛہہ۔ اہل سنتس یِم عقاید تہٕ نظریات چھِ، تِمے عقاید چھِ علماء دیوبندن اندر، باقٕے چھُنہٕ دوٚیِم کِہیٖنۍ چیٖز۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ ہدایت، اللہ پاک کٔرِن مےٚ تہِ ہدایت۔